کُنہِ علاقس منٛز چھُنہٕ اسلامٕے، تور ییٚلہِ تُہۍ دعوت دِنہِ گٔژھِو، تتہِ چھُنہٕ مُشکل دعوت دِنۍ۔ مےٚ ووٚن تۄہہِ، ییٚتہِ 700 ؤرین اوس اکھ سسٹما چلان، اکھ اسلاما پکان یِتھے کٲٹھۍ۔ تۄہہِ درٛایوٕ اچانک تہٕ لوگوٕ ونُن، ہے، یہِ چھُ ہُتھ کٲٹھۍ تہٕ یہِ چھُ یِتھ کٲٹھۍ، ہُہ چیٖز چھُ صحیح، یہِ چھُ غلط۔ اتہِ چھُ جہلِ مرکب۔ تُہنٛدِ امہِ وننہٕ سۭتۍ یوت گژھِ نہٕ سورُے چینج۔ یہِ حجت گژھِ نہٕ یِتھ کٲٹھۍ قٲیِم کینٛہہ۔ یِمن یِم شکوک و شبہات چھِ، یوٚتس تام نہٕ یِم نیرن، توٚتس تام گژھِ نہٕ حجت قٲیِم۔ یِمن یِم دلائل قرآن حدیث سۭتۍ چھِ دِنہٕ آمٕتۍ، تِمن کیٛاہ بنہِ؟ یِم حض چھِ سہل کتھ۔ یوٗتاہ تۄہہِ چھُو مضبوٗط پننہِ جایہِ عقیٖدٕ، تِتھے کٲٹھۍ چھُ ہُمن تہِ مضبوٗط پننہِ جایہِ عقیٖدٕ۔ ییٚلہِ نہٕ تُہۍ ترٛاونہٕ خٲطرٕ تیار چھِو، تِم کتہِ ترٛاون؟ تۄہہِ چھا سمجھ یِوان؟ یِتھ کٲٹھۍ أسۍ پانہٕ چھِنہ وٕچھان مضبوٗط، اگر مےٚ خبر کیٛاہ کرن، بہٕ نہ ترٛاوُن۔ یِتھے کٲٹھۍ گژھِ سمجھُن کہِ بیٛاکھ یُس چھُ، سُہ چھُنہٕ دُنیٲوی مطلب خٲطرٕ یہِ چیٖز کران، تٔمِس تہِ چھِ عقیٖدت۔ أسۍ چھِنہٕ وۄتھان سہل سہل فجر نٮ۪مازِ، تِم چھِ تہجد پران، تِمن کیٛاہ چھُ آسان؟ تہجدس پٮ۪ٹھ چھِ تِمن رۄپیہِ تران۔ مطلوب کیٛاہ چھُ تِمن؟ جنتٕے چھُنہ مطلوب تِمن۔ تِم چھِنہ سانہِ کھۄتہٕ زیادٕ عبادات کران، تِم چھِنہ سانہِ کھۄتہٕ زیادٕ مساجدن منٛز بیٚہوان۔ گوٚو کیٛاہ تامَتھ چھُ تِمن۔ تِم چھِنہٕ دُنیٲوی غرضہٕ خٲطرٕ یا کٲنٛسہِ ہاونہٕ خٲطرٕ یہِ چیٖز کران۔ یِتھ کٲٹھۍ أسۍ پانہٕ چھِ سمجھان کہِ أسۍ چھِ سخت کہِ أسۍ ہٮ۪کو نہٕ پھیٖرِتھ، یِتھے کٲٹھۍ چھُ تِہُنٛد تہِ، کیٛازِ تِمن چھُ آمُت تَمے انداز، تِم چھِ جہلِ مرکبٕکۍ شِکار۔ اس لیے تَتھ پٮ۪ٹھ چھُ گۄڈٕ محنت کرٕنۍ۔ ہۄتھ اوسُے ژےٚ یُتُے وَنُن کہِ یہِ چھُ اسلام یِتھ کٲٹھۍ تہٕ سُہ رَٹہِ۔ ژےٚ چھُے وۄنۍ گۄڈٕ سمجھاوُن تٔمِس کہِ یہِ کیٛاہ چھُکھ ژٕ کران۔ ژٕ اوسُکھ تَنہٕ وَنان، اوٚتَس تام اوسُے ژےٚ وَنُن ابو بکر صدیق تہٕ عمر فاروق رضی اللہ عنہ سُنٛد عقیٖدٕ کیٛاہ چھُ۔ وۄنۍ چھُے ژےٚ گۄڈٕ سمجھاوُن ابو جہل سُنٛد عقیٖدٕ کیٛاہ چھُ۔ تۄہہِ چھا پتہ؟ القواعد الاربع چھَنہ، ییٚلہِ تُہۍ سُہ پٔرۍہوٗن، تَتھ منٛز کیٛاہ چھُ یِوان؟ تَتھ منٛز چھُ سُے ابو جہل تہٕ ابو لہب سُنٛد عقیٖدٕ آمُت وَننہٕ۔ سُہ ییٚلہِ ژٕ لُکَن وَنَکھ، ہے، تُہۍ چھو پتہ ابو جہل چھُو نہٕ تُہۍ کٲفِر مانان، تٔمِس ما وَنہِ کانٛہہ، نہ سا، اَسہِ چھُ شک أمِس پٮ۪ٹھ، ابو لہبَس پٮ۪ٹھ ما شک کٲنٛسہِ؟ یہِ چیٖز چھِنہ تِم تہِ مانان کہِ یِم ٲسۍ مُشرِک۔ دوٚپُکھ، ؤلِو قرآنَس پرٛژھو یِہُنٛد عقیٖدٕ کیٛاہ اوس۔ پتہٕ کٔڑِو تُہۍ القواعد الاربع، دوٚپُکھ، وٕچھِو، تِم ٲسۍ مانان اللہ تعالیٰ ہَس، تِم ٲسۍ مانان اللہ تعالیٰ ساروی کھۄتہٕ بوٚڑ۔ تِم ٲسۍ مگر یِمن اولیاہن دپان، یِم چھِ اسہِ اللہ تعالیٰ ہس تام واتناون وٲلۍ۔ ییٚلہِ یِم عقاید کٔرِو نا یِم بیان، تِم گژھن نا پانے دپان، یتھ کیٛاہ گوٚو؟ أسۍ تہِ یی ونان۔ تیٚلہِ کیٛاہ فرق چھُ ہُمن تہٕ اَسہِ؟ گوٚو، اَسہِ چھِ محنت کرٕنۍ تتھ پٮ۪ٹھ۔ یِتھے کٲٹھۍ لگاوو نہٕ أسۍ فتوا تِمن کینٛہہ کہِ تُہۍ حض چھِو مُشرِک تہٕ کافر۔ نہ، اَتھ چھُ پننہِ جایہِ وٕچھُن۔ گوٚو، جہلُک یُس مسلہٕ چھُ، یہِ چھُ رُکاوٹ۔ یوٚتس تام نہٕ یہِ جہالت تِمن دوٗر گژھِ، توٚتس تام پکہِ نہٕ فتوا برونٛٹھ۔ دپان، یہِ کفرُک فتوا لگاوُن یا فسقُک فتوا لگاوُن، یہِ چھُ شرعی حکم۔ لیس ذلک من الاحکام التی یستقل بها العقل۔ یِم چھِنہٕ تِم مسٲیِل کینٛہہ یِم زن عقلہِ سۭتۍ تولہوکھ، یِمن پٮ۪ٹھ أسۍ عقلہِ سۭتۍ، ذہنہٕ سۭتۍ ونو، دپو، ہے، فلٲنۍ چھُ کٲفر یا فلٲنۍ چھُ فاسق، بلکہِ امہِ خٲطرٕ چھُ شرعی دلیل ضرورت۔ فالکافر من جعلہ اللہ ورسولہ کافرا۔ کٲفر ونو تٔمِس، ییٚمِس اللہ تعالیٰ ہن کٲفر ووٚن یا ییٚمِس نبی اکرم صلی اللہ علیہ وسلمو کٲفر ووٚن۔ والفاسق من جعلہ اللہ ورسولہ فاسقا۔ اور فاسق ونو تٔمۍ سٕے، ییٚمِس اللہ تعالیٰ ہن یا تٔمۍ سٕنٛدۍ رسوٗلن ووٚن صلی اللہ علیہ وسلم، یہِ چھُ فاسق۔ کیازِ؟ کِتھ کٲٹھۍ؟ کما ان المؤمن والمسلم من جعلہ اللہ ورسولہ مؤمنا ومسلما۔ یِتھ کٲٹھۍ أسۍ کٲنٛسہِ وَنو مُسلمان یا مومن، سُہ وَنو أسۍ تٔمۍ سٕے، ییٚمِس اللہ تعالیٰ ہن تہٕ تٔمۍ سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمن مومن یا مسلم آسہِ ووٚنمُت۔ گوٚو، یَتھ بُنیادَس پٮ۪ٹھ کَرو نہٕ کینٛہہ کہِ یہِ حض چھُنہٕ میانہِ برادری ہُنٛد کینٛہہ، اس لیے یہِ گوٚو کافر، یہِ ترٛٲیہُن یہِ ہُکُن، یہِ چھُنہٕ مُسلمان تیٚلہِ کینٛہہ۔ اَتھ پٮ۪ٹھ چَلہِ نہٕ۔ یا کانٛہہ لگایہِ قیاس، نہ حض، أمِس چھُ ذہن تیز واریاہ، اس لیے اگر یہِ کٲنٛسہِ کٲفِر وَنہِ تہٕ سُہ گوٚو کٲفِر۔ یہِ چھُنہٕ اَمہِ سۭتۍ چلان۔ اَتھ منٛز چھَنہٕ عقلہِ ہِنٛدۍ گُرۍ چلان، قیاس آرٲیی چلان کینٛہہ۔ ییٚلہِ تہِ کٲنٛسہِ اِنسانَس مُتعلِق فتوا آسہِ لگاوُن، تَتھ گژھِ شرعی دلیٖل آسٕنۍ۔ شرعی دلیٖل ہِنٛدِس بُنیادَس پٮ۪ٹھٕے چھُ سُہ فتوا عٲیِد سپدان۔ اہل الحدیثن ووٚنُکھ، تُہۍ چھِو مُسلمان کٲفِر دِوان قرار۔ ییٚلہِ نہٕ اَسہِ پتہٕے اوس کہِ تکفیٖرٕکۍ اصوٗل و ضوابط کیٛاہ چھِ، أسۍ گٔے مُتٲثِر، اَسہِ دوٚپُکھ، ہاں، ہم تکفیری ہیں، أسۍ ہے چھِ تکفیٖری۔ اور اَسہِ لوگ پتہٕ أتھۍ چیٖزس دِفاع کرُن۔ حالانکہ ییٚلہِ حقیٖقت وٕچھو أسۍ، اہل الحدیث چھِنہٕ تکفیٖری، نہ، أسۍ چھِنہٕ تکفیٖری۔ مگر أسۍ گٔے ہُہٕنٛدِ سۭتۍ مُتٲثِر، یِم زن قبر پرست ٲسۍ، تِمو ییٚلہِ پروپیگنڈا بڑرو، بڑرو، اَسہِ دوٚپُکھ، ہو، تُہۍ چھِو کیٛاہ ییٖتۍ؟ تُہۍ پٔزۍ پٲٹھۍ مُشرِکٕے چھِو، تُہۍ کٲفرٕے چھِو، ہاں، تُہۍ چھِو اَسہِ نزدیٖک کٲفِر، أسۍ چھِ، ؤنِو اَسہِ تکفیٖری۔ نتیٖجہٕ درٛاو، أسۍ گٔے اَتھ فتنس منٛز مُبتلا۔ حالانکہ اَسہِ کیٛاہ اوس؟ ییٚلہِ دعوت دِیِو علی وجہ البصیرہ، یِتھ کٲٹھۍ نبی کریم صلی اللہ علیہ وسلمس تہِ آو وننہٕ کہِ تُہۍ ؤنِو، بہٕ چھُسو تۄہہِ بُلاوان، بیٚیہِ میٲنۍ یِم مُتبعیٖن تِم تہِ چھِو بُلاوان، علی بصیرۃ، بصیرت کِس بُنیادس، انا و من اتبعنی۔ بہٕ تہِ چھُسو بصیرت کِس بُنیادس پٮ۪ٹھ، علمہٕ کِس بُنیادس پٮ۪ٹھ بُلاوان یتھ دعوتس کُن۔ اور میٲنۍ یِم متبعین آسن، تِم تہِ آسن أتھۍ طریٖقس پٮ۪ٹھ بُلاوان۔ گوٚو، اَسہِ گژھِ گۄڈٕنیتھ سمجھٕنۍ أسۍ اصل یہِ أسۍ دعویٰ چھِ کران، تمِچ حقیٖقت کیٛاہ چھِ۔ پیٚٹھۍ پیٚٹھی گژھِ نہٕ اَسہِ تھپھ دِنۍ یِتھَے کٲٹھۍ، تہٕ پتہٕ اگر أسۍ غٲر کانٛہہ ذہنس منٛز کتھ چھُ ترٛاوان، أسۍ چھِ دپان شاید چھِ أسۍ یی، أسۍ چھِ دپان ادٕ ییٚمۍ ووٚن، تمیُک مطلب گوٚو أسۍ آسو یی۔ أسۍ چھِنہٕ یِم چیٖز آسان۔ یہِ کمہِ سۭتۍ گژھِ واضح؟ ییٚمہِ ساتہٕ اَسہِ دٔلیٖل پتہ آسہِ، ییٚمہِ ساتہٕ اَسہِ پنُن منہج پتہ آسہِ۔ بہٕ تہٕ بیٚیہِ اکھ انصٲرۍ صحابی، اَسہِ روٚٹ امہِ قبیٖلہٕ منٛز اکھ نفر، اکھ مرد اکھ۔ فلما غشیناہ، یُتھُے اَسہِ سُہ پتھر پوو، یُتھُے اَسہِ سُہ روٚٹ، قال لا الہ الا اللہ، تٔمۍ پوٚر لا الہ الا اللہ، حتیٰ کہ یعنی أمِس چھُ تلوار تہِ پٮ۪ٹھ کَنۍ، نیزٕ تہِ چھُ پٮ۪ٹھ کَنۍ، أمۍ پوٚر لا الہ الا اللہ۔ فکف عنہ الانصاری، ییٚلہِ انصاریَن أمۍ سٕنٛدِ زبٲنۍ بوٗز لا الہ الا اللہ، سُہ ژوٚل پتھ کُن، تٔمۍ نی تلوار واپس۔ وطعنتہ برمحی حتی قتلتہ، دَپان مےٚ اوس نیزٕ، مےٚ ٹھوٚک أمِس سیوٚدُے، ژھُنُم أتھۍ سۭتۍ قتل کٔرِتھ۔ قال فلما قدمنا بلغ ذلك النبي صلى الله عليه وسلم، دَپان ییٚلہِ أسۍ واپس مدینہ آے، یہِ کتھ وٲژ نبی کریم صلی اللہ علیہ وسلم۔ کیٛاہ کتھ؟ کہ أمۍ حض کوٚر اکھ سُہ انسان قتل، ییٚمۍ گۄڈٕ پجایہِ لا الہ الا اللہ، حالانکہ اوس سُہ مشرکٕے، مگر تٔمۍ پوٚر تَمہِ ساتہٕ لا الہ الا اللہ، أمِس گوٚو پننہِ جایہِ، أمۍ ٹھوٚک تٔمِس نیزٕ، دوٚپُن یہِ شاید کھوژنہٕ موٗجوٗب کران، یا یہِ چھُ پان بچاونہٕ موٗجوٗب کران۔ ییٚلہِ یہِ کتھ نبی کریم صلی اللہ علیہ وسلمس نِش وٲژ، فقال لی یا اسامہ، دپان مےٚ ووٚن نبی کریم صلی اللہ علیہ وسلم، اے اسامہ، اقتلتہ بعدما قال لا الہ الا اللہ؟ یہِ چھا پوٚز؟ ییٚلہِ تٔمۍ لا الہ الا اللہ پجے، ژےٚ ژھُنتھ نا تیٚلہِ تہِ سُہ مٲرِتھ؟ دپان بہٕ ووٚتھسَس یورٕ، یا رسول اللہ، انما کان متعوذا۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حض اوس بچاو موٗجوٗب یہِ چیٖز کران، تٔمۍ نہ حض پجایہِ نہٕ دِلہٕ، سُہ حض اوس سُہ بچاو موٗجوٗب پران لا الہ الا اللہ۔ فقال اقتلتہ بعدما قال لا الہ الا اللہ۔ نبی کریم صلی اللہ علیہ وسلم بیٚیہِ ووٚنُن، کیٛاہ پوٚز چھُکھا ونان کہِ ییٚلہِ تٔمۍ لا الہ الا اللہ تہِ پوٚر، تیٚلہِ تہِ کوٚرتھن سُہ قتل ژےٚ؟ یہِ چھُ پران لا الہ الا اللہ، کافر اوس، مشرک اوس، لا الہ الا اللہ پوٚرُن، ہُمۍ ٹھوٚک نیزٕ۔ ییٚلہِ یہِ کتھ بوٗز نبی کریم صلی اللہ علیہ وسلم، بار بار چھُ حٲرٲنی سان ونان أمِس، پوٚز چھا یہِ، ژےٚ ییٚلہِ تٔمۍ لا الہ الا اللہ پوٚر، ژےٚ مورتھن سُہ؟ چھُس ونان، نہ حض، تٔمۍ حض پوٚر سُہ کمہِ موٗجوٗب؟ کھوژنہٕ موٗجوٗب۔ اور گژھِ کٲنٛسہِ تہِ یہِ چیٖز ذہنس اندر۔ فلما زال یکررها علی، دپان نبی کریم صلی اللہ علیہ وسلم چھُ بار بار یِہوٚے جملہٕ مےٚ پٮ۪ٹھ دۄہراوان، حتی تمنیت انی لم اکن اسلمت قبل ذلک الیوم۔ مےٚ گوٚو پننہِ جایہِ یہِ چیٖز تمنا، کاش کہِ آز تام آسہٕ ہا نہٕ بہٕ مُسلمانٕے اوسمُت، آز بنہٕ ہا بہٕ مُسلمان، مےٚ گژھِ ہا پٔتِم سورُے معاف۔ مُسلمان ٲسِتھ گوٚو مےٚ یُتھ داغ، لوٚگ مےٚ مُسلمان ٲسِتھ۔ أکِس رِوایتہِ اندر چھُ آمُت أتھۍ، یعنی اَمہِ چہِ أکِس رِوایتہِ اندر، قلت یا رسول اللہ انما قالها خوفا من السلاح۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حض اوس نیزٕ موٗجوٗب، نیزٕ کہِ خوفہٕ حض پوٚر تٔمۍ لا الہ الا اللہ۔ نبی کریم صلی اللہ علیہ وسلم فرموس، افلا شققت عن قلبہ، دل چوٗرتھس، دل چوٗرتھس، حتی تعلم اقال لها ام لا۔ ژےٚ چوٗرتھٕ تٔمِس دِل، پتہٕ وٕچھتھس لیکھِتھ، یہِ چھا اَمے موٗجوٗب، اَمے خوفہٕ پران کِنہٕ یہِ چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پران؟ مطلب، ژٕ کِتھ کٲٹھۍ چھُکھ وَنان کہِ یہِ حض اوس خوفہٕ موٗجوٗب پران؟ اگر تٔمۍ پوٚر لا الہ الا اللہ، ژٕ کیٛازِ ترٛووتھن نہٕ یَلہٕ؟ وَنان اسامہ رضی اللہ عنہ، دَپان، تیٖتہِ لَٹہِ ووٚن نبی کریم صلی اللہ علیہ وسلم یہِ کہِ مےٚ گوٚو تمنا کاش نہٕ بہٕ آسہٕ۔ بلکہِ أکِس رِوایتہِ منٛز یِم الفاظ تہِ یِوان کہِ نبی کریم صلی اللہ علیہ وسلم چھُ فرماوان، یا اللہ، بہٕ چھُسے بری أمِس نِش، اسامہ ہس نِش چھُسے بہٕ بری۔ دوٚپنس، پگاہ کیٛاہ کرکھ ییٚلہِ یِہوٚے لا الہ الا اللہ یی ژےٚ مُقدِم دٲیِر کرنہِ قیامتٕکۍ دۄہ؟ یہِ چھُنہٕ لۄکٕٹ کتھ کانٛہہ مُسلمان قتل کرُن۔ اس لیے یہِ دِلس منٛز چھُ، سُہ کیٛاہ چھُ، کیٛاہ نہٕ چھُ، ظٲہِر کیٛاہ اوس أمِس؟ أمۍ پوٚر لا الہ الا اللہ، بس أمۍ سُنٛد اسلام گٔیے ثٲبت۔ ژٕ کِتھ کٲٹھۍ دوٚپُتھ أمِس چھُ أنٛدرٕ بدل؟ ژےٚ اوسُے پُشراوُن سُہ اللہ تعالیٰ ہس۔ وٕچھ ہا پتہٕ کیٛاہ گژھِ ہا برونٛہہ کُن۔ یِتھَے کٲٹھۍ چھُ مسند شافعیَس اندر یِوان اکھ رِوایت، یہِ چھُ مسند احمدس اندر تہِ، واریاہن کِتابن اندر، مسند شافعی اندر چھُ 1602 حدیث نمبر۔ روایت چھِ آمٕژ، عن عبید اللہ ابن عدی ان رجلا سار رسول اللہ صلی اللہ علیہ وسلم۔ عبید اللہ بن عدی ونان رضی اللہ عنہ، دپان، شخصا اکھ چھُ یِہوٚے کیٛاہ تام ونان کنس تل نبی کریم صلی اللہ علیہ وسلمس، سرگوشی اوس کیٛاہ تامتھ کران۔ فلم ندر ما سارہ بہ، مگر أسۍ چھِنہٕ بوزان، اَسہِ چھُنہٕ فِکرے تران یہِ کیٛاہ أمِس پرٛژھان بار بار۔ حتی جہر رسول اللہ صلی اللہ علیہ وسلم، حتیٰ کہ نبی کریم صلی اللہ علیہ وسلم کوٚر زورٕ وۄنۍ کلام، وۄنۍ لوگُکھ جواب دیُن أمِس زورٕ زورٕ۔ فَإِذَا هُوَ يَسْتَأْمِرُهُ فِي قَتْلِ رَجُلٍ مِّنَ الْمُنَافِقِينَ۔ اَسہِ توٚر فِکرِ کہِ یہِ چھُ أمِس وَنان، مےٚ دِ حظ فلٲنۍ منافقس متعلق اجازت کہِ سُہ کرن بہٕ قتل۔ یہِ شخص چھُ نبی کریم صلی اللہ علیہ وسلمس اجازت منگان کہِ مےٚ دِ حظ فلٲنۍ منافقس متعلق اجازت کہِ بہٕ کرن یہِ قتل۔ فقال رسول اللہ صلی اللہ علیہ وسلم، أليس يشهد أن لا إله إلا الله؟ یُس ژٕ ونان چھُکھ نا بہٕ کرن قتل، سُہ چھُنا پران لا الہ الا اللہ؟ قال بلى، اہن حظ، کیازِ چھُنہٕ پران؟ ولا شهادة له، مگر تٔمۍ سٕنٛز شہادت پرٕنۍ نہ پرٕنۍ ہِشی کتھا۔ تٔمۍ سُنٛد لا الہ الا اللہ پرُن نہ پرُن ہِشی کتھا۔ قال أليس يصلي؟ فرمووُس نبی کریم صلی اللہ علیہ وسلم، نماز چھُنا پران؟ قال بلى، دوٚپُن، اہن حظ، پران حظ چھُ، کیازِ چھُنہٕ پران؟ ولا صلاة له، مگر تٔمۍ سٕنٛز نماز کتھ لٔج؟ سۄ نہ حظ گٔے نہٕ نماز پرٕنۍ۔ قال النبي صلى الله عليه وسلم، أولئك الذين نهاني الله عنهم۔ یِمے چھِ تِم، یِمن متعلق منع چھُ کوٚرمُت مےٚ اللہ تعالیٰ۔ بہٕ کتہِ دِمے ژےٚ اجازت أمِس متعلق؟ حالانکہ نفر کیٛاہ اوس سُہ؟ منافق اندر، مگر ظٲہِر اوس أمۍ سُنٛد اسلام، کینٛہہ دیُتُس نہٕ اجازت۔ نبی کریم صلی اللہ علیہ وسلم فرمووُس، کلمہٕ تہِ چھُ پران، نماز تہِ چھُ پران، باقٕے أنٛدرٕ کیٛاہ چھُس، سُہ گوٚو پُشراوُن اللہ تعالیٰ ہس۔ بسم الله الرحمن الرحيم. الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أخلصنا بوجهك الكريم. اللهم أخلصنا بوجهك الكريم يا رب العالمين. اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، بیٚیہِ ٲسِن درود و سلام بر ذات اقدس محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، اللہ تعالیٰ ہس کرو دعا، اللہ تعالیٰ بنٲیِن یہِ مجلس سانہِ خٲطرٕ دُنیا و ٲخرتس اندر باعث نجات، بیٚیہِ ییٚتٮ۪ن حق بوزو تتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ تکفیرس متعلق چھُ اَسہِ موضوع ییٚتٮ۪ن۔ امہِ برونٛہہ کہِ أسۍ کرو امہِ موضوعٕکۍ شِک بیان، گۄڈٕنیتھ چھِ یہِ کتھ اَسہِ ذہن نشین تھاوٕنۍ کہِ عقیدٕ کیٛاہ چھُ سون۔ پرٛٮ۪تھ معاملس منٛز گژھِ سون عقیدٕ آسُن اہل السنہ والجماعتُک عقیدٕ، یُس عقیدٕ مختلف چھُ خوارجن نِش، مرجئہن نِش، معتزلہ تہٕ جہمیہن نِش، روافضن تہٕ نواصبن نِش۔ یتھ عقیدس، ییٚمِکۍ شروعٕکۍ مسلمان ٲسۍ صحابہ کرام، پتہٕ تِہنٛز پیروی یا تِہنٛدِس طریٖقس پٮ۪ٹھ پکن وٲلۍ تابعین تہٕ اتباع التابعین۔ یِہوٚے عقیدٕ چھُ فرقہ ناجیہُک عقیدٕ۔ تہٕ دعا کرو اللہ تعالیٰ ہس، اللہ تعالیٰ تھٲیِن اَسہِ أتھۍ عقیدس پٮ۪ٹھ زِندٕ اور سون خاتمہٕ تہِ کٔرِن أتھۍ عقیدس پٮ۪ٹھ۔ مشہوٗر محدث، مجاہد، زاہد، امام، فقیہ عبداللہ بن مبارک رحمہ اللہ، تٔمِس متعلق چھُ آمُت، امام اسحاق بن راہوے چھُ پننِس مسندس اندر بیان کران، ونان، شیبان بن فروخ، یِہوٚے چھُ پرٛژھان عبداللہ بن مبارک رحمہ اللہس، تُہۍ کیٛاہ چھِو تٔمِس انسانس متعلق ونان یُس بدکٲری کران، زنا چھُ کران، ژوٗر چھُ کران، شراب چھُ چٮ۪وان یا امہِ قٕسمٕکۍ کبائر کران چھُ، کیٛاہ سُہ چھا مومن؟ عبداللہ بن مبارک رحمہ اللہ چھُ فرماوان، بہٕ چھُسن نہٕ سُہ ایمان نٮ۪بر کڑان کینٛہہ۔ شیبان چھُ اورٕ ونان، على كبر السن صرت مرجيا۔ وۄنۍ ووتُکھ ژٕ بُجرس اور بُجرس منٛز بنیوکھ ژٕ وۄنۍ مرجی۔ عبداللہ بن مبارک رحمہ اللہ چھُس یورٕ ونان، اے ابو عبداللہ، ژٕ اگر مےٚ مرجی ونان چھُکھ، مگر مرجی کرن نہٕ مےٚ قبوٗل۔ تتھ چھُ وجہ یہِ کہِ بہٕ چھُس ونان ایمان چھُ بڑان، ییٚلہِ کہِ زن مرجیہ چھِ امیُک مخالف، تِم چھِ دپان ایمان چھُنہٕ بڑان۔ مرجیہ چھِ ونان سانہِ تمام حسنات چھِ اللہ تعالیٰ سٕنٛدِ دربار قبوٗل، حالانکہ بہٕ چھُس دپان اگر مےٚ کانٛہہ اکٲے نیکی یتھ متعلق مےٚ کنفرم گژھِ کہِ یہِ چھُ مےٚ رۄب سٕنٛدِ دربار قبوٗل، بہٕ چھُس پنُن پان سمجھان بہٕ گوس تیٚلہِ جنتی۔ عقیدس منٛز چھُ مشہوٗر کتاب شرح السنہ امام بربہاری سٕنٛز رحمہ اللہ۔ تِم چھِ تَتھ اندر لیکھان صفحہ نمبر 123 پٮ۪ٹھ، ونان، من قال، یُس انسان یہِ ونہِ، الایمان قول و عمل یزید و ینقص، ایمان چھُ قول و عملُک ناو، یعنی یتھ منٛز قول تہِ چھُ شامل، ونُن تہِ چھُ شامل اور عمل تہِ چھُ شامل۔ ایمان چھُ بڑان تہِ، ایمان چھُ گھٹان تہِ۔ فقد خرج من الارجاء اوله واخره۔ سُہ انسان چھُ ارجاء کہِ تہمت منٛز اول و آخر نٮ۪بر نیران، یعنی تٔمِس چھُنہٕ کُنہِ قٕسمٕچ صوٗرت کہِ تٔمِس پٮ۪ٹھ کیٛاہ گژھِ، ارجاہُک حُکم کیٛاہ لگہِ تٔمِس۔ اور الحمدللہ، اسہِ سارنٕے چھِ ایمانٕچ ڈیفینیشن یِہے یاد، اقرار باللسان وتصدیق بالجنان والعمل بالارکان یزید بطاعة الرحمن وینقض بطاعة الشیطان۔ ایمان چھُ اقرار باللسان، زبٲنۍ سۭتۍ پرُن، وتصدیق بالجنان، دِلہٕ سۭتۍ تصدیق کرٕنۍ اور پتہٕ عملہِ سۭتۍ یہِ چیٖز ثابت کرُن۔ اور اسہِ چھُ ایمان، ییٚلہِ رۄب سٕنٛز اطاعت کرو تہٕ یہِ ایمان بڑِ، اگر شیطان سٕنٛز پیروی کرو، یہِ ایمان گژھِ کم۔ بقول امام بربہاری رحمہ اللہ، ییٚمۍ یہِ عقیدٕ مون، سُہ چھُ ارجاء منٛز نٮ۪بر نیران۔ وۄنۍ اگر کانٛہہ انسان أمِس پٮ۪ٹھ ارجاہُک فتوا لگایہِ، تٔمِس متعلق چھُ امام اہل السنہ امام احمد بن حنبل رحمہ اللہ فرماوان کہِ خوارجن ہٕنٛز اکھ بٔڑ نشٲنی چھِ یہِ کہِ تِم چھِ امہِ قٕسمہٕ کٮ۪ن اہل السنہن مرجئہ لقب دِوان۔ یا امہِ موٗجوٗب، کیازِ یُس موضوع اسہِ تُلُن چھُ، یہِ چھُ تتھ موضوعس بالکل اپوزِٹ سایڈ۔ اس لیے گژھِ، اگر أسۍ تتھ موضوعس پٮ۪ٹھ کتھ کرو، ونان یہِ بوزن وول گژھِ نہٕ یہِ پننہِ جایہِ گُمان کرُن، شاید چھُ یہِ ہۄتھ سایڈس۔ کیازِ ییٚلہِ تہِ فرقہٕ درٛایہِ، ییٚلہِ تہِ فتنہٕ ؤتھۍ، اہل السنہ روٗد ہمیشہِ درمیانس منٛز۔ اکھ گوٚو أکِس طرفس اکھ فرقہٕ، امہِ کِس اپوزِٹس منٛز درٛاو بیٛاکھ سایڈ، بیٛاکھ فرقہٕ، سُہ گوٚو بیٚیِس سایڈس، مگر اہل السنہ ڈلے نہٕ پننہِ جایہِ، تِم روٗدۍ برقرار۔ گوٚو اہل السنہ اگر کتھ کرِ، سُہ اگر ییٚمِس رد چھُ کران، سُہ چھُ ییٚمِس تہِ رد ضروٗری کران۔ تُہۍ وٕچھِو، ییٚمہِ ساتن خوارج درٛایہِ، یِمن اپوزِٹ چھِ بیٛاکھ جماعت مرجیہ کھڑا گٔمٕژ۔ یِتھے کٲٹھۍ قدریہ درٛایہِ، جبریہ چھِ یپٲرۍ کھڑا گٔمٕتۍ۔ یِتھے کٲٹھۍ ییٚلہِ تہِ کانٛہہ فرقہٕ نیران اوس، تتھ اوس یورٕ بیٛاکھ انتہا آسان، مگر اہل السنہ وٕچھِو تُہۍ ہمیشہِ، یِم چھِ درمیانس منٛز روٗدمٕتۍ۔ یِم چھِ امت وسطُک طریٖقہٕ اختیار کران۔ خیر، موضوع چھُ پانٛژن حصن پٮ۪ٹھ مشتمل۔ نمبر 1، موضوع، یعنی تعریف، ڈیفینیشن کیٛاہ چھِ، بیٚیہِ امِچ تاریخ کیٛاہ چھِ، یہِ چھُ کیٛاہ تہٕ آو کتہِ۔ دوٚیِم چیٖز، کٕم وجوہات چھِ کہِ یِمن اتھ فتنس منٛز چھِ انسان مبتلا گژھان، اور امِکۍ خطرات کۭتیاہ چھِ پتہٕ، ییٚلہِ اتھ منٛز مبتلا گوٚو تہٕ أمِس کوٗتاہ خطرٕ چھُ پتہٕ روزان۔ ترٛیٚیِم چیٖز چھُ، یُس یہِ تکفیٖرُک موضوع چھُ، اَمِکۍ ضوابط کیٛاہ چھِ؟ یہِ کَتھ، اَتھ منٛز کٕم کٕم قوانیٖن چھِ، اَتھ منٛز کیٛاہ چھُ اصوٗل و قواعد، تِمن پٮ۪ٹھ گژھِ کَتھ انشاءاللہ۔ ژوٗرِم چیٖز چھُ اقسام التکفیٖر، تکفیٖر ییٚلہِ کرنہٕ یِوان، اَتھ کۭتیاہ قٕسم چھِ، اور اہل السنہ کَمہِ آیہِ چھِ تکفیٖر کران، کُس قٕسم چھِ تِم اختیار کران۔ اور تٔتھۍ منٛز یی پتہٕ اَسہِ بیٛاکھ اکھ موضوع، سُہ گوٚو شروٗط تہٕ موانع۔ ییٚلہِ تکفیٖر کرو، تتھ منٛز کٕم کٕم شرط تہٕ تتھ منٛز کٕم کٕم موانع چھِ۔ بہٕ کرٕ مختصر کوٗشش ییٚتٮ۪ن، کیازِ موضوع چھُ تفصیٖلی، تقریباً چھُ 20-21 پیجن پٮ۪ٹھ مشتمل، اور یپٲرۍ چھُ وقت کم اور موضوع چھُ ختم کرُن، یہِ چھُنہٕ اَڑوَتے تھاوُن، نتہٕ بنہِ یہِ فتنہٕ أکِس انسان سٕنٛدِ خٲطرٕ۔ امہِ موٗجوٗب چھُ ہوشیار روزُن، حساس روزُن، تہٕ سیٖٹ بیلٹ چھِ گنٛڈٕنۍ۔ انشاءاللہ أسۍ نیرو أکِس خطرناک سفرس پٮ۪ٹھ۔ یہِ چھُ واریاہ خطرناک۔ تُہۍ وٕچھِو انشاءاللہ تاریخ سۭتی ترِ تۄہہِ فِکرِ کہِ یہِ تاریخ کۭژاہ چھِ خطرناک اَمِچ، تہٕ پتہٕ یِم خطوٗرت اَمِکۍ بیان چھِ کٔرمٕتۍ نبی اکرم صلی اللہ علیہ وسلمو، تِم کۭتیاہ خطرناک چھِ۔ تکفیٖر، اَمِچ تعریٖف، لغتاً چھِ أسۍ یہِ کفر یکفر تکفیٖرن منٛز، بابِ تفعیٖل منٛز درٛامُت، اور اَمیُک معنی گوٚو کانٛہہ انسان کافر قرار دیُن۔ اصطلٲحی طور چھُ وَنان الحکم بالکفر علی من ثبت اسلامہ بیقین۔ کفرُک حکم لگاوُن کٲنٛسہِ پٮ۪ٹھ، یعنی تٔمِس دَپُن، یہِ چھُ کافر۔ کٔمِس اِنسانَس؟ من ثبت اسلامہ بیقین، ییٚمۍ سُنٛد اسلام، یعنی ییٚمۍ سُنٛد مُسلمان آسُن ثٲبت چھُ یقیٖن سۭتۍ۔ یعنی أکۍ اِنسانَن پوٚر کلمہ لا الہ الا اللہ، ارکانَن پٮ۪ٹھ چھُ یہِ، ظٲہری ارکانَن پٮ۪ٹھ عمل کران، أمِس پٮ۪ٹھ چھُ ثٲبت گژھان کہِ یہِ چھُ مُسلمان۔ اس لیے ییٚلہِ یہِ ثٲبت گوٚو أمۍ سُنٛد یہِ اسلام، أمِس پٮ۪ٹھ وۄنۍ کفرُک فتویٰ لگاوُن کہِ دَپُن یہِ چھُ کافر، اَتھ چھِ أسۍ تکفیٖر وَنان۔ اور شروع کر چھُ گوٚمُت یہِ چیٖز؟ سنہٕ 37 ہجری اوس، ییٚمہِ ساتن سیدنا علی رضی اللہ عنہ سٕنٛز خلافت ٲس، تُہۍ چھِو زانان کہِ اختلافات ٲسۍ تَتھ زمانَس منٛز۔ سیدنا معاویہ رضی اللہ عنہ تہٕ تٔمۍ سٕنٛدۍ باقٕے یِم زَن سٲتھی صحابہ ٲسۍ، اَکہِ طرفہٕ ٲسۍ تِم، تِہُنٛد مطالبہٕ اوس کہِ گۄڈٕ دِیِو یُس زَن یہِ خلیفہ عثمان رضی اللہ عنہ، أمۍ سُنٛد قصاص۔ تِہنٛدِ قصاصُک مطالبہٕ اوس اَکہِ طرفہٕ، بیٚیہِ طرفہٕ اوس علی رضی اللہ عنہ بطور خلیفہ گۄڈٕ ڈِمانڈ کران کہِ بیعت کٔرِو۔ بہرحال، ییٚلہِ اختلاف بڑیو، جنگن ہٕنٛز صوٗرت گٔے اختیار۔ 17 ہجری منٛز گوٚو یِمن دۄن دَڑٮ۪ن درمیان اکھ خطرناک جنگ، یتھ جنگِ صفین چھِ ونان۔ صفین چہِ جایہِ گوٚو جنگ، اور اتھ منٛز اوس یہِ دۄنوٕنی طرفن منٛز اکھ بوٚڑ عظیٖم لشکر۔ ییٚلہِ تعداد مرن والٮ۪ن ہُنٛد 50,000 پیٚٹھۍ گوٚو، تہٕ طرفین گٔے پریشان، دوٚپُکھ، ہے، ییٚتہِ چھُنہٕ کانٛہہ نتیٖجے نیران، تہٕ أسۍ کٕمن مارن، مرن کٕم تہٕ مارن کٕم؟ بالآخر کوٚر یِمو مشورٕ، دوٚپُکھ، أسۍ کرو صلح اتھ چیٖزس پٮ۪ٹھ۔ ییٚمہِ ساتن صلحٕچ کتھ ؤژھ تہٕ طرفینو کوٚر اتھ پٮ۪ٹھ اتفاق، دوٚپُکھ، أسۍ کرو صلح۔ صلح گوٚو یتھ صوٗرتس منٛز کہِ زٕ جج کرہوکھ مقرر۔ ابو موسیٰ اشعری رضی اللہ عنہ چھُ علی رضی اللہ عنہ سٕنٛدِ طرفہٕ بطور جج، اور عمرو بن عاص رضی اللہ عنہ چھُ معاویہ رضی اللہ عنہ سٕنٛدِ طرفہٕ بطور جج۔ فٲصلہٕ گوٚو یہِ کہِ یِم زٕ کرن کبار، یِم زَن صحابہ باقٕے چھِ، تِمن سۭتۍ مشورٕ۔ یہِ تِم فٲصلہٕ دِین پتہٕ، سُہ فٲصلہٕ چھُ دۄنوٕنی دَڑٮ۪ن قبوٗل۔ اتھ پٮ۪ٹھ گوٚو اتفاق، جنگ رُکیو، دۄنوَے جماعت درٛاے پننٮ۪ن پننٮ۪ن علاقن کُن۔ معاویہ رضی اللہ عنہ درٛاو شام کُن، علی رضی اللہ عنہ درٛاو کوفس کُن۔ کوفس کُن پکان پکان چھِ یِم حرورہ جایہِ واتان۔ اتھ حرورہ جایہِ چھِ علی رضی اللہ عنہ سٕنٛدِ لشکر منٛز اکھ جماعت الگ نیران۔ یِمو دوٚپ، یُس یہِ فٲصلہٕ گوٚو، یہِ گوٚو غلط۔ نہ صرف غلط، بلکہِ یِمو یہِ فٲصلہٕ کوٚر، تِم گٔے نعوذ باللہ کافر۔ تِمو کوٚر قرآنس خلاف۔ کیازِ اللہ تعالیٰ چھُ فٲصلہٕ کرن وول۔ فٲصلہٕ کوٚر اللہ تعالیٰ ہن، "وقاتلوہم حتی لا تکون فتنہ"۔ مخالفینن سۭتۍ لٔڑِو توٚتس تام، یوٚتس تام نہٕ یہِ سِرے سے مُلہٕ منجے ختم گژھِ۔ یِمو کِتھ کٲٹھۍ رُکو جنگ اَڑوَتے اور یِمو کِتھ کٲٹھۍ کوٚر صلح؟ اس لیے نعوذ باللہ یِم دۄنوَے دٔڑۍ گٔے کافر۔ یِہوٚے چھُ سُہ گٔڑ یتھ موقعس پٮ۪ٹھ تکفیٖر، یُس زن یہِ بدعت، امیُک ایجاد گوٚو۔ اور امہِ پتہٕ چھُ پتہٕ تفصیٖل اتھ منٛز، پتہٕ آیہِ یِمن سۭتۍ باضٲبطہٕ بحث کرنہٕ اتھ موقعس پٮ۪ٹھ، بالآخر یِمو نہٕ مون تہٕ تِم سٲری گٔے قتل۔ یتھ جنگِ نہروان چھِ ونان أسۍ، تمیُک تفصیٖلات پٔرِو تُہۍ تاریخ چٮ۪ن کِتابن اندر۔ وننُک غرض چھُ یہِ کہِ شروٗعات گٔے یِمو خوارجو کٔر تکفیٖر، اور ییٚلہِ ییٚلہِ تہِ خوارج نیرن، یہِ خصلت چھِ برابر یِمن منٛز برقرار۔ نبی کریم صلی اللہ علیہ وسلمو چھُ واریاہ یِہنٛز خصلت بیان کٔرمٕژ۔ ضروٗری چھِنہٕ تِم سارے خصلت یِن لبنہٕ، تِمو منٛز چھِ کینٛہہ رٕژٕ خوٗبی تہِ۔ امیُک مطلب گوٚو نہٕ کہِ اگر سۄ میچ چھِ گژھان خوارجن سۭتۍ تہِ، تیٚلہِ کیٛاہ چھُ سُہ غلط؟ یِتھ کٲٹھۍ سٲنۍ اُستاد محترم وٕنۍ ٲسۍ وَنان، پوٗرٕ مَس کاسُن، اگرچہِ یہِ علامت چھِ خوارجن ہٕنٛز، مگر ضروٗری چھُنہٕ یہِ آسہِ غلط۔ تَتہِ چھُ گۄڈٕ ہیوٚر یزار تھاوُن، یہِ تہِ چھُ خارجین ہٕنٛز علامت، مگر یَپٲرۍ چھُ سُنت۔ گوٚو ضروٗری چھُنہٕ یہِ کہِ اگر تِمن منٛز یہِ چیٖز اوس تہٕ سُہ کیٛاہ آسہِ غلط۔ البتہ یہِ چیٖز چھُ تمام خوارجن منٛز ہمیشہِ لبنہٕ یِوان، سُہ گوٚو مُسلمانن ہٕنٛز تکفیٖر کرٕنۍ۔ بلکہِ اگر أسۍ یہِ ونو کہِ خارجی آسہِ تہٕ پتہٕ کرِ نہٕ مُسلمانن ہٕنٛز تکفیٖر، یہِ چھُ محال۔ خارجیس چھُ گۄڈٕنیُک صفت یِہوٚے آسان کہِ سُہ چھُ مُسلمانن ہٕنٛز تکفیٖر کران۔ کٕہٕنٛز تکفیٖر چھُ کران؟ مُسلمانن ہٕنٛز۔ اوترٕ اوسُس بہٕ اکھ بیانہ بوزان، تتھ منٛز اوس اکھ نفرا کران یہِ ذِکِر، دپان اوس، خارجین ہٕنٛز گۄڈٕنِچ خصلت چھِ، تِم چھِ صحابہ کرامن کران تکفیٖر۔ بظٲہِر چھُنہ ٹھیٖک؟ یہِ چھُنہ بظٲہِر ٹھیٖک؟ کٕہٕنٛز تکفیٖر کٔر تِمو؟ مگر بہٕ وَنہٕ تۄہہِ اکھ کتھ، مُسلمان گژھِ دانا تہِ آسُن تہٕ چالاک تہِ آسُن۔ دانا چھُ تۄہہِ پَیی، چالاک گوٚو أمِس گژھِ یَزن پھِندن ہٕنٛز پتہ آسٕنۍ، یِم کمہِ آیہِ چھِ مسلس وڑ دِوان تہٕ أکِس عام اِنسانس چھُنہٕ سمجھ یِوان کیٛاہ ووٚنُکھ۔ تِہنٛز گۄڈٕنِچ خصلت چھِ، تِم چھِ صحابن ہٕنٛز تکفیٖر۔ امہِ سۭتۍ کُکُن گژھِ تُہُنٛد ذہن؟ أکِس خاص طبقس کُن گژھِ نا؟ أکِس خاص طبقس کُن، یُس زن صحابہ کرامن ہٕنٛدۍ دُشمن چھِ۔ گوٚو، وۄنۍ اگر یہِ کرِ، وۄنۍ وَنہِ نہٕ أمِس کانٛہہ کہِ ژےٚ منٛز تہِ چھِ یہِ خصلت۔ کیٛازِ؟ أمۍ کٔر نا ڈیفِنِشن بدلے۔ مثال سمجھِو تُہۍ، لا الہ الا اللہ یُس تفسیٖر چھِ کران بعض لوٗکھ، کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ خالق، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ رزق دِوان وول۔ یہِ چھا غلط؟ غلط ما چھُ؟ مگر أڑٕے چھُ۔ ٹھیٖک چھا؟ اصل کیٛاہ چھُ تمیُک تفسیٖر؟ لا معبود بحق الا اللہ۔ کیٛازِ اگر ہُہ ڈیفینیشن آسہِ ہا امِچ، تیٚلہِ ما گژھِ ہا مشرکیٖنن اعتراض؟ تِم ٲسۍ نا مانان اللہ تعالیٰ ہس خالق، اللہ تعالیٰ ہس رزق دِوان وول۔ گوٚو اصل ڈیفینیشن چھُ ہُہ اختلاف یتھ پٮ۪ٹھ تِمن پتہٕ گوٚو کہِ اصلی حقیقی معبود چھُ صرف اللہ تعالیٰ، عبادتُک حقدار چھُ صرف اللہ تعالیٰ۔ یِہوٚے معاملہٕ چھُ ییٚتٮ۪ن تہِ گژھان۔ اصل چیٖز چھُ کہِ تِم چھِ خوارج، یِم زن چھِ، تِم چھِ مُسلمانن ہٕنٛز تکفیٖر کران۔ بہٕ زن ونہٕ تۄہہِ، تِمو کٔرا صحابنٕے ہٕنٛز تکفیٖر؟ تتھ لشکرس منٛز ٲسۍ نا تابعیٖن تہِ، تتھ منٛز ٲسۍ نا غیر صحابہ تہِ۔ گوٚو تِمو ما ژٲرۍ، دوٚپُکھ یِم صحابہ چھِ کٲفِر؟ تِمو کیٛاہ دوٚپ؟ دوٚپُکھ یِم دۄنوَے دٔرۍ چھِ۔ مگر ییٚلہِ یہِ تعریٖف یی کرنہٕ، امیُک مطلب گوٚو اگر امہِ قٕسمُک انسان پگاہ صحابن دفاع کرِ، أمِس پٮ۪ٹھ کرِ نہٕ کٕہٕنۍ شک تکفیٖرُک۔ کیٛازِ؟ أمِس چھُنہ گۄڈَے تھوٚمُت ذہن بنٲیِتھ یِمن کہِ تِہنٛز خصلت چھِ، تِم چھِ صحابن ہٕنٛز تکفیٖر کران۔ ہے، بہٕ چھُس صحابن ہُنٛد دفاع کران، بہٕ کتہِ ہٮ۪کہٕ تکفیٖری ٲسِتھ؟ امے موٗجوٗب چھُس بہٕ ونان کہِ اکھ داعی گژھِ یِمن چالن نِش واقف آسُن۔ تٔمِس گژھِ یِم پھِندٕ پتہ آسنہِ، کِتھ کٲٹھۍ چھُ، اگر سارے دلایل تُہۍ یورٕ تھٲیِو، اورٕ کرِ سُہ یِتھٲے اکھ پھِند پیش، تُہۍ گٔژھِو کنفیوٗز، تُہۍ دٔپِو، ہے، میانہِ دلایل یِم کتہِ روزِ یِم دلایل؟ امہِ موٗجوٗب گژھِ محتاط روزُن۔ بہٕ دِمہٕ اِشارٕ انشاءاللہ اتھ چیٖزس کُن تہِ برونٛہہ کُن تۄہہِ۔ گوٚو یۄس زن اصل چیٖز، یۄس اصل خصلت یِمن منٛز، تِم کیٛاہ چھِ کران؟ یُس یِمو یہِ بدعت ایجاد کوٚر، یہِ روزِ یِمن ییٚلہِ تہِ یِم قیامتس تام، بلکہِ دجالس تام ییٚلہِ تہِ نیرن خوارج، تِمن منٛز روزِ یہِ خصلت موٗجوٗد۔ دوٚیِم چیٖز چھُ وجوہات کیٛاہ چھِ؟ یِم کیٛازِ لوٗکھ، نوجوان کیٛازِ گژھن تکفیٖرس منٛز مُبتلا؟ تتھ چھِ واریاہ وجوہات۔ گۄڈٕنیُک بوٚڑ وجہ چھُ، یِتھ کٲٹھۍ سٲنۍ اُستاد محترم وۄنۍ ٲسۍ ونان، علماہن نِش دوٗری۔ ییٚلہِ تہِ تُہۍ، اگر تُہۍ غور کٔرِو، ؤری وادن بِہِو تُہۍ یتھ سونٛچس منٛز کہِ کُس وجہ چھُ ییٚمہِ سۭتۍ لوٗکھ گُمراہ چھِ گژھان۔ تُہۍ وٕچھِو مُختٔلِف وجوہات، مگر تُہۍ کٔرِو سمیٹنٕچ کوٗشِش کہِ بہٕ وَنہٕ ہا مُختصر اصل معاملہٕ کیٛاہ چھُ۔ تَتھ سٲرسٕے وٕچھِو تُہۍ لاسٹَس، اصل دود چھُ ییٚلہِ عٲلمَن نِش دوٗران چھُ اِنسان، پَتہٕ چھُ یہِ فِتنَن منٛز مُبتلا گژھان۔ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس زمانَس منٛز ییٚمہِ ساتہٕ تِم مبعوث آیہِ کرنہٕ، کۭتۍ فِتنہٕ ٲسۍ؟ یتھ ونان چھُ امام ابن اثیر رحمہ اللہ، اکھ گوٚو ابن کثیر، بیٛاکھ گوٚو ابن الاثیر رحمہ اللہ، ونان قد بلغ سیل الزبا۔ حالت ٲس وٲژمٕژ کہِ سہلاب اوس ووتمُت سٕہہ سٕنٛزِ گۄپھِ تام۔ سٕہہ چھُ بناوان پہاڑس پٮ۪ٹھ کِنۍ گۄپھ۔ ییٚلہِ تور سہلاب واتہِ، تیٚلہِ بچہِ نہٕ پتہٕ۔ کٲشِر پٲٹھۍ چھِ أسۍ ونان کیٛاہ؟ سٲرۍ پیٚٹھۍ سہلاب گژھُن۔ اچھا، اتھ سٲرسٕے ٲسۍ وۄنۍ واریاہ حل ژھانڈٕنۍ۔ پرٛٮ۪تھ کُنہِ معاملس منٛز اوس نا ژھانڈُن، شراب چھُ یپٲرۍ چٮ۪نہٕ یِوان، یپٲرۍ چھِ کورِ یِوان دفن کرنہٕ، یپٲرۍ چھُ حقوٗقن ہٕنٛز تلفی گژھان، یپٲرۍ چھِ قتل و غارت گری گژھان، یپٲرۍ چھُ شرک گژھان، یِمن گژھن الگ الگ دوا یِنۍ، مگر سٲرسٕے آو اقرا۔ اتھ آو سٲرسٕے علاج علم۔ گوٚو یِمن سارنٕے یُس زن یِم دٲدۍ چھِ، یِمن چھُ اصلی وجہ جہالت۔ یِتھے کٲٹھۍ ییٚلہِ تُہۍ آز وٕچھِو نا، نوجوانن منٛز، بُزرگن منٛز، تمام یِم تہِ بٮ۪مارِ چھِ، تِمن ہُنٛد بُنیٲدی وجہ چھُ کہِ تِم چھِ عٲلمن نِش دوٗرن، پتہٕ چھِ تِم فتنن منٛز مُبتلا گژھان۔ اور یتھ منٛز تہِ چھُ یِہوے معاملہٕ۔ تُہۍ وٕچھِو، خوارج کیازِ گٔے گُمراہ؟ یِم تِمن پنٕنۍ علماء ٲسۍ، تِم گٔے تِمن نِش بدظن۔ ییٚلہِ بدظن گٔے، بس، دُنیاہس منٛز تہِ گٔے ہلاک تہٕ ٲخرتس منٛز تہِ چھِ ہلاک۔ امے موٗجوٗب گژھِ یہِ سمجھُن، گۄڈٕنیُک فرقہٕ یُس زن اسلامس منٛز وجوٗدس منٛز آو، مُسلمانن نِش یُس الگ گوٚو، سُہ اوس خارجین ہُنٛد، اور تِہُنٛد بُنیٲدی وجہ اوس علماء کرامن نِش بدظن گژھُن۔ اور تُہۍ وٕچھِو، ییٚلہِ تہِ امہِ قٕسمٕکۍ لوٗکھ وۄتھن، گۄڈٕنیُک ٹارگیٹ آسہِ یِمن علماء۔ ییٚلہِ تہِ کٲنٛسہِ فتنہٕ آسہِ پھٔہلاوُن، سُہ وَنہِ گۄڈٕنِچ کتھ عٲلمن، گاہے وَنہِ سُہ، یِم گٔے علماء کرائم۔ بوٗزمُت چھُوا؟ علماء کرام نہٕ، یِم گٔے علماء کرائم۔ یِم کیٛاہ چھِ کران؟ یِم چھِ حق چھُپاوان۔ گاہے وَنہِ یِم گٔے طاغوت۔ کیٛازِ؟ تٔمِس چھُ مقصد یہِ کہِ یِم گژھن علماہن نِش دوٗرٕنۍ۔ ییٚلہِ یِم پتہٕ تنہِ تنہا روزن، پتہٕ مےٚ خۄش چھِ تہِ کران۔ وۄنۍ اگر یِمن مےٚ کینٛہہ زہر ترٛوو، یِم زن گٔے عٲلمن نِش، سُہ کرِ یِمن وضاحت، مۄکلیو مسلہٕ۔ یِمن چھِ بٮ۪مٲرۍ، دود ووت یِمن، وایرس گوٚو یِمن۔ یِم گژھن عٲلمس نِش، یِم کرن سوال، تتھ چھُ سُے علاج۔ سُہ سوال چھُ تتھ علاج۔ اس لیے گۄڈٕنِچ کٲم کیٛاہ چھِ؟ ییٚلہِ تہِ کٲنٛسہِ پنُن فتنہٕ آسہِ پھٔہلاوُن، گۄڈٕنِچ کٲم چھُ سُہ عٲلمن نِش دوٗر راوُن۔ اور یِم خوارج ٲسۍ، تِم ما ٲسۍ یِکوَٹے، ما گٔے سٲری گُمراہ؟ گۄڈٕ آسن نا گِنے چُنے افراد۔ تِمو دیُت گۄڈٕنیُک نعرٕ، دوٚپُکھ، یِمو یُس فٲصلہٕ کوٚر، یہِ ہسا چھُ غلط، اس لیے یِم چھِ دوٚیمٮ۪ن الفاظن منٛز، علماء سوء، یِم گٔے نعوذ باللہ کافر۔ یِم یِم نفر یِمن نِش بد ظن گٔے، بس تِم سٲری گٔے ہلاک۔ اتھ سۭتۍ سۭتۍ ییٚلہِ یہِ وۄنۍ عٲلمن نِش دوٗرن چھُ، وۄنۍ چھُنہ أمِس علم رٹُن کُنہِ جایہِ، أمِس چھُنہ کتھٕ وننہِ، أمِس چھُنہ لُکن بیان کرُن، یہِ کیٛاہ کرِ؟ یہِ دی کِتابن تھپھ۔ اور یہِ دی تِمن کِتابن تھپھ، أمِس ما چھِ پتہ وۄنۍ مےٚ کۄس کِتاب چھِ گۄڈٕ پرٕنۍ، پتہٕ کۄس چھَم پرٕنۍ؟ یہِ دی تتھ کِتابہِ تھپھ، یُس أمۍ سٕنٛدِ خٲطرٕ زہر ہیٚکہِ بٔنِتھ۔ یہِ چھُ عربیس منٛز مقولہٕ ونان، طعام الکبار سم الصغار۔ اگر بٔڑۍ سُنٛد مثال 2 رٮ۪تن ہُنٛد، 3 رٮ۪تن ہُنٛد بچہٕ چھُ، أمِس زن دِمو أسۍ رِستہٕ ہن، کباب ہن دِموس، أمِس کیٛاہ گژھِ؟ أمِس چھُنہ مرنُک خطرٕ؟ ییٚمِس نہٕ وُنہِ دۄد چھُ شرٛپان برابر، أمِس دِیِو تُہۍ رِستہٕ کباب۔ اگر یہِ بٔڑِس دِمو، تٔمِس ما گژھِ؟ بڑٮ۪ن ہُنٛد غذا چھُ لۄکٹٮ۪ن خٲطرٕ زہر بنان۔ یِہوٚے معاملہٕ چھُ علمس اندر تہِ۔ تتہِ کیٛاہ چھُ گژھان؟ اگر یہِ گۄڈٕنیتھٕے تِم کِتاب پرِ، یِم أمِس ہیٚرٕ چھِ پرنہِ، ہیوٚر وٲتِتھ چھِ پرنہِ، اگر أمۍ گۄڈَے لاجہِ پرنہِ، یہِ گژھِ تباہ۔ اَمے وٕچھِو تُہۍ، ییٚتہِ چھِ بعضے نوجوان، یہِ چھُ بوزان عقیدہ طحاویہ دِژٕن تھپھ۔ حالانکہ تُہۍ وٕچھِو سلفیہس اندر، تتہِ چھُ سٔتمِس ؤریَس منٛز عقیدہ طحاویہ۔ یہِ چھُ آو دِژٕن بخاری، صحیح بخاری تھپھ، حالانکہ تتہِ چھُ سٔتمِس ؤریَس منٛز صحیح بخاری۔ گوٚو، أمِس چھُ گۄڈٕنیتھ کتہِ پٮ۪ٹھ شروٗعات کرٕنۍ؟ لۄکٹیو لۄکٹیو کِتابو پٮ۪ٹھ۔ أمِس گژھِ گۄڈٕنیتھ تھوڑا بہت ذہن بنُن، منہج بنُن، یہِ کُس ونہِ أمِس؟ أمِس ونن یِمے علماء۔ ییٚلہِ یہِ گۄڈٕنیتھٕے تِمن نِش متنفر گوٚو، یہِ گژھِ أکِس کِتابہِ تھپھ، گژھِ بیٚیِس کِتابہِ تھپھ، أمِس چھنہٕ پتہ یِمن منٛز کُس زہر تہٕ بارود چھُ بٔرِتھ۔ بس پتہٕ ییٚلہِ یہِ أمۍ سٕنٛدِس ذہنس منٛز گژھان چھُ، یہِ چھُ پھٹان پتہٕ اچانک۔ اَمے موٗجوٗب چھُ گۄڈٕنیُک وجہ چھُ، ییٚمہِ سۭتۍ یِم تکفیٖرٕکۍ شِکار چھِ گژھان، سُہ گوٚو عٲلمن نِش دوٗر گژھُن۔ دوٚیِم چیٖز، سُہ گوٚو یہِ کہِ ییٚمہِ دعوتُک یہِ دعویٰ چھُ کران، یَتھ سۭتۍ یہِ پنُن پان مُنسلک چھُ کران، أمِس چھَنہٕ تَمِچ پتہٕے آسان۔ اَسہِ چھُ یہِ مُصیٖبت بنیومُت کہِ أسۍ چھِ پننٮ۪ن علماہن کھۄتہٕ زیادٕ غٲرن نِش پنُن دیٖن سمجھان۔ مثال ونہٕ بہٕ تۄہہِ، مقلدین چھِ اہل الحدیثن پام دِوان، تُہۍ گٔیوٕ غیر مقلد۔ یہِ پروپاگنڈا بڑروو یِمو یوٗت کہِ اہل الحدیثو دوٚپ، دوٚپُکھ، أسۍ چھِ غیر مقلد، اتھ کیٛاہ حرج چھُ؟ چھِنہ ونان؟ چھِنہ بعضے ونان، ادٕ أسۍ چھِ، ییٚلہِ نہٕ تۄہہِ مقلد وننس چھُو پام، اَسہِ کیٛاہ چھُ غیر مقلد وننس پام؟ حالانکہ اہل الحدیث چھِنہٕ غیر مقلد، یہِ سمجھ، یہِ نیٖزیو گنٛڈ کٔرِتھ یہِ کتھ۔ اہل الحدیث چھِنہٕ غیر مقلد۔ غیر مقلد چھِ ونان شُترِ بے مہار، ییٚمِس نہٕ کانٛہہ تھپھ کرن وول، ییٚمِس ییٚتٮ۪ن خۄش تتٮ۪ن گژھِ۔ ییٚتٮ۪ن بنایہِ اکھ اصوٗل، ییٚتٮ۪ن باسیوس ییٚتٮ۪ن گوٚو یہِ مےٚ تھوڑا نفسس خلاف، بنووُن بدل اصوٗل۔ أمِس چھُنہٕ کانٛہہ قاعدٕ تہٕ ضابطہٕ آسان۔ أمِس یہِ من مرضی خۄش چھُ، تہِ چھُ کران۔ اہل الحدیث چھُنہٕ یِتھ کٲٹھۍ آزاد۔ اکثر اہل الحدیث یِم زن ٹریکہٕ نِش ڈلے، تِمن چھُ بُنیٲدی وجہ، تِمن چھُ باسان أسۍ چھِ آزاد۔ أسۍ تُلو حدیث، پتہٕ لاگو پانے أسۍ تمہِ پٮ۪ٹھ یہِ فہم سمجھ یی تہٕ تی کرو، أسۍ لاگو پانے اجتہاد کرُن۔ أمۍ کٔمِس نِش روٚٹ یہِ اثر؟ ییٚلہِ غٲرو ووٚن أمِس، "ژٕ چھُکھ غیر مقلد"، أمۍ دوٚپ، "آ، بہٕ چھُس غیر مقلد۔" اگر أمِس پتہ آسہِ ہا، بہٕ نہ حظ چھُس نہٕ غیر مقلد، بہٕ حظ چھُس اہل الحدیث۔ اہل الحدیث حظ چھُ گٔنڈِتھ، مقلدس حظ چھِ گُنجٲیِش کُنہِ ساتہٕ ما ژَلہِ اُکُن یِکُن۔ اہل الحدیث چھَنہٕ گُنجٲیِش، أمِس چھَنہٕ سرِ موٗ انحرافٕچ گُنجٲیِش۔ مسوالس برابر تہِ ہیٚکہِ نہٕ یہِ اصوٗل نِش ڈٔلِتھ۔ یہِ چھُ أمۍ سُنٛد قاعدٕ گۄڈٕنیتھٕے۔ ژٕ چھُکھ بنٛد، ژےٚ چھے نہٕ اورٕ یورٕ پھیرنس گُنجٲیِش۔ یہِ ژےٚ اصوٗل و قواعد دِتۍ ہے، ژٕ رَٹ تٔتھۍ مُطابق دیٖن۔ ییٚلہِ ژےٚ وننہٕ آوُے قرآن و سُنت، تَمیُک مطلب گوٚو نہٕ ژٕ تُلکھ تفسیٖر کانٛہہ تہٕ پرکھ، ژٕ تُلکھ صحیح بخاری تہٕ پرکھ۔ ژےٚ آوُے سۭتۍ وننہٕ علی منہج السلف۔ اور علی منہج السلف ییٚلہِ ژٕ پرکھ، تتھ منٛز یی نَے ژےٚ سیوٚد ترتیٖب وار سیلبس۔ تتہِ یِیَکھ ژٕ بۄنَے کھالنہٕ، ژٕ یِیَکھ نہٕ سیوٚدُے ہیوٚر لاینہٕ تہٕ پتہٕ یِیَکھ بۄن، گژھکھ ڈُلہٕ پتہٕ، نہ تہِ قٕصہٕ نہٕ کینٛہہ۔ گوٚو اصل چیٖز چھُ اَسہِ سمجھُن کہِ غٲر یُس پروپیگنڈا اَسہِ سۭتۍ کرن، أسۍ گژھِ نہٕ تَمہِ سۭتۍ مُتٲثر گژھٕنۍ۔ یِتھے کٲٹھۍ کوٚرُکھ بیٛاکھ پروپیگنڈا، دوٚپُکھ تُہۍ چھِو تکفیٖری۔ اہل الحدیثن ووٚنُکھ تُہۍ چھِو مُسلمان کٲفِر دِوان قرار۔ ییٚلہِ نہٕ اَسہِ پتہٕے اوس کہِ تکفیٖرٕکۍ اصوٗل و ضوابط کیٛاہ چھِ، أسۍ گٔے مُتٲثر، اَسہِ دوٚپُکھ ہاں ہم تکفیری ہیں، أسۍ ہے چھِ تکفیٖری۔ اور اَسہِ لوگ پتہٕ أتھۍ چیٖزس دِفاع کرُن۔ حالانکہ ییٚلہِ حقیٖقت وٕچھو أسۍ، اہل الحدیث چھِنہٕ تکفیٖری، نہ، أسۍ چھِنہٕ تکفیٖری۔ مگر أسۍ گٔے ہُہٕنٛدِ سۭتۍ مُتٲثر، یِم زن قبر پرست ٲسۍ، تِمو ییٚلہِ پروپیگنڈا بڑرو، بڑرو، اَسہِ دوٚپُکھ، ہو، تُہۍ چھِو کیٛاہ ییٖتۍ؟ تُہۍ پٔزۍ پٲٹھۍ مُشرِکٕے چھِو، تُہۍ کٲفرٕے چھِو، ہاں، تُہۍ چھِو اَسہِ نزدیٖک کٲفِر، ؤنِو اَسہِ تکفیٖری۔ نتیٖجہٕ درٛاو، أسۍ گٔے اَتھ فتنس منٛز مُبتلا۔ حالانکہ اَسہِ کیٛاہ اوس؟ ییٚلہِ دعوت دِیِو علی وجہ البصیرہ۔ یِتھ کٲٹھۍ نبی کریم صلی اللہ علیہ وسلمس تہِ آو وننہٕ کہِ تُہۍ ؤنِو، بہٕ چھُسو تۄہہِ بُلاوان، بیٚیہِ میٲنۍ یِم متبعین تِم تہِ چھِو بُلاوان۔ علی بصیرۃ، بصیرت کِس بُنیادس، انا ومن اتبعنی، بہٕ تہِ چھُسو بصیرت کِس بُنیادس پٮ۪ٹھ، علمہٕ کِس بُنیادس پٮ۪ٹھ بُلاوان یتھ دعوتس کُن۔ اور میٲنۍ یِم متبعین آسن، تِم تہِ آسن أتھۍ طریٖقس پٮ۪ٹھ بُلاوان۔ گوٚو، اَسہِ گژھِ گۄڈٕنیتھ سمجھٕنۍ أسۍ اصل یہِ أسۍ دعویٰ چھِ کران، تَمِچ حقیٖقت کیٛاہ چھِ۔ پیٚٹھۍ پیٚٹھی گژھِ نہٕ اَسہِ تھپھ دِنۍ یِتھَے کٲٹھۍ، تہٕ پَتہٕ اگر أسۍ غٲر کانٛہہ ذہنَس منٛز کَتھ چھُ ترٛاوان، أسۍ چھِ دَپان شاید چھِ أسۍ یی، أسۍ چھِ دَپان اَدٕ ییٚمۍ ووٚن، تَمیُک مطلب گوٚو أسۍ آسو یی۔ أسۍ چھِنہٕ یِم چیٖز آسان۔ یہِ کَمہِ سۭتۍ گژھِ واضح؟ ییٚمہِ ساتہٕ اَسہِ دٔلیٖل پَتہ آسہِ، ییٚمہِ ساتہٕ اَسہِ پَنُن منہج پَتہ آسہِ۔ ترٛیٚیِم چیٖز ییٚمہِ سۭتۍ اَکھ اِنسان اَمہِ چیٖزُک شِکار چھُ گژھان، سُہ گوٚو غلو۔ ضروٗری چھُنہٕ کانٛہہ وَنہِ توحیٖد تہٕ سُہ کیٛاہ آسہِ پَتہٕ توحیٖد وول۔ ییٚتہِ چھِ بعض لوٗکھ، بعض کیٛاہ اکثر لوٗکھ دعویٰ کران کہِ اَسہِ چھُ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد محبت۔ مطلوب تہِ اوس تِمن کہِ اَسہِ گژھِ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد محبت دِلس منٛز آسُن۔ مگر ییٚلہِ تِم غلوٕکۍ شِکار گٔے، تِم کوٚت وٲتۍ؟ تِم وٲتۍ بیٚیِس انتہاہس پٮ۪ٹھ۔ وۄنۍ کٔمۍ چیٖزن کٔرۍ تِم گُمراہ؟ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس محبتس منٛز ییٚلہِ غلو کوٚرُکھ، تِم گٔے گُمراہ۔ یِتھے کٲٹھۍ وٕچھِو تُہۍ، بعض لوٗکھ ؤتھۍ تحقیٖق کِس ناوس پٮ۪ٹھ گٔے گُمراہ۔ یِمو دوٚپ، تحقیٖقُک مطلب گوٚو یہِ کہِ أسۍ ژارو صحابہ کرامن ہٕنٛدۍ عٲب۔ یِہُنٛد مِشن بنیو یی کہِ فلٲنۍ صحابیَس کُس عٲب چھُ، بس یہِ چھُ مےٚ ثٲبِت کرُن کُنہِ پٲٹھۍ، فلٲنۍ صحابی چھُ مےٚ غلط کرُن ثٲبِت۔ أمِس دیُت شیطانن ذہنس منٛز، دوٚپنس، ہے، ژےٚ چھُے تحقیٖق، کٕمن مولوین چھُکھ ژٕ گژھان پتہٕ؟ یِمن چھُنہٕ وُنہِ تگان AI چلاوُن، یِمن چھُنہٕ موبایل فون تگان چلاوُن، ژٕ چھُکھ وُنکیٚنس AI master. یہِ کرِ ژےٚ سۭتۍ مُقابلہٕ۔ ژےٚ چھُے وُنکیٚنس انٹرنیشنل حدیث نمبر پتہ۔ یہِ چھُنہٕ بِچور وُنہِ تِمو ہُمو پرٛانیو جلدو منٛزٕے نیران۔ ژٕ چھُکھ تحقیٖق کران، ژٕ کر تحقیٖق، ژٕ وَن معاویہ رضی اللہ عنہ چھُ ییٚتٮ۪ن معاملہٕ گوٚمُت، ہوٚتٮ۪ن معاملہٕ گوٚمُت، ہوٚتٮ۪ن معاملہٕ گوٚمُت۔ یِم کتھ بُنیادس پٮ۪ٹھ گٔے گُمراہ؟ تحقیٖقس منٛز ییٚمہِ ساتہٕ شیطانن یِم بیٚیِس اَندس پھیٖرۍ، مگر یِمن روٗد نہٕ احساس۔ خوارج کیازِ گٔے گُمراہ؟ خوارجو دوٚپ، الارض للہ والحکم للہ، یہِ چھُنہ توحیٖدُک نعرٕ؟ اتھ کوٚر اعتراف علی رضی اللہ عنہ، کلمۃ حق، دوٚپُن، ہا، پٔزۍ پٲٹھۍ کتھ چھِ رٕژ، مگر ارید بها الباطل، یِم چھِ امہِ سۭتۍ یژھان باطل۔ یِتھے کٲٹھۍ چھُ ییٚلہِ اکھ انسان توحیٖد ونہِ، سُہ گژھِ توحیٖد ونُن، پتہٕ گژھِ نہٕ سُہ بیٚیہِ ہن ہیوٚر پہن کھٔسِتھ پتہٕ خارجیتس پٮ۪ٹھ، خارجی منہجس پٮ۪ٹھ واتُن۔ یہِ کمہِ سۭتۍ چھُ گژھان؟ ییٚمہِ ساتہٕ نہٕ یہِ اتھ اعتدالس منٛز روٗد کینٛہہ، یُس اعتدال أمِس اسلامن دیُتمُت۔ کُنہِ تہِ چیٖزس منٛز غلو چھُنہٕ اسلام مانان، کیازِ غلو چھُ ییٚمہِ سۭتۍ پٔتِم قوم تہِ تباہ تہٕ برباد چھِ گٔمٕتۍ۔ اس لیے کانٛہہ انسان ونہِ تۄہہِ، بہٕ چھُس محقق، بہٕ چھُس تحقیٖق کران، ضروٗری چھُنہٕ سُہ آسہِ تحقیٖق کران تہٕ پتہٕ کیٛاہ واتہِ سُہ صحیح طریٖقس پٮ۪ٹھ، سُہ واتہِ بعضے گُمرٲہی منٛز تہِ۔ کانٛہہ انسان دپہِ تۄہہِ، مےٚ چھُ محبت رسول، مےٚ چھُ محبت اولیاء، ضروٗری چھُنہٕ سُہ واتہِ صحیح ٹریکس پٮ۪ٹھ، سُہ ہیٚکہِ اپور تہِ گٔژھِتھ اگر تِم ریس سپیڈ زیادٕ پہم تھٲو۔ یِتھے کٲٹھۍ کانٛہہ انسان پننِس پانس دپہِ، ہے، بہٕ چھُسو توحیٖد ونان، ضروٗری چھُنہٕ یہِ کیٛاہ واتہِ توحیٖد سۭتۍ کیٛاہ آسہِ صحیح ٹریکس پٮ۪ٹھ۔ مُمکِن چھُ أمۍ ٲس تھوڑا رفتار زیادٕ پہم لٲجمٕژ، یہِ رُکیو نہٕ تتٮ۪ن ییٚتٮ۪ن أمِس رُکُن اوس۔ یِہوٚے چھُ بُنیٲدی بوٚڑ وجہ ییٚمہِ سۭتۍ اکھ انسان پتہٕ تکفیٖرُک شِکار چھُ گژھان۔ اور شیطان چھُ أمِس بازیچہ اطفال بناوان، شُرۍ تماشہٕ بناوان۔ أمِس چھُ پننہِ جایہِ باسان، نہ، بہٕ چھُس ٹھیٖک کران، مگر شیطان چھُ أمِس آسان گِنٛدان۔ اس لیے اللہ تعالیٰ ہس گژھِ ہمیشہِ تَمہِ نِش پناہ منٛگُن۔ وۄنۍ ییٚلہِ أسۍ تکفیٖرٕچ کتھ کرو، اَمِچ خطرناکی کۭژاہ چھِ؟ یُس یہِ تکفیٖرُک معاملہٕ چھُ، یہِ چھُ واریاہ زیادٕ خطرناک مسلہٕ۔ بلکہِ اَسہِ آو، ییٚلہِ أسۍ غور کران چھِ، تکفیٖر سۭتی چھِ تفجیٖر تہِ شروٗع گژھان۔ یُس سا بم دھماکن ہُنٛد سلسلہٕ چھُنہ أسۍ وٕچھان، کۭتۍ مُسلمان وٕنکیٚنس چھِ ساروی کھۄتہٕ زیادٕ دُنیاہس منٛز۔ اگر کانٛہہ کُنہِ مذہبس سۭتۍ تعلق تھاون وٲلۍ اگر مران چھِ، تِم چھِ زیادٕ مران کٕم؟ مُسلمان۔ اور ییٚلہِ وٕچھو، ساروی کھۄتہٕ زیادٕ مارن وٲلۍ چھِ یِمن مُسلمان۔ ییٚلہِ اتھ وٕچھو نا پٔتۍ کِنۍ، اکھ گوٚو یِمن کُس چھُ چلاوان، سُہ چھُ الگ چیٖز۔ بیٛاکھ گوٚو ییٚمہِ ذٔریعہٕ یہِ مران چھُ یہِ مُسلمان، تَمیُک ساروی کھۄتہٕ زیادٕ حصہٕ چھُ یِہوٚے مُسلمانٕے۔ وجہ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ تکفیٖری ذہن یِمن عام آو کرنہٕ، أمِس بنیو مِشن تہٕ مقصد یِہوٚے کہِ نہ، یہِ چھُ مےٚ مارُن۔ نبی کریم صلی اللہ علیہ وسلم فرموو خارجین متعلق، فرمووُکھ، یِم آسن یِم مشرکیٖنن ترٛاین یِم، مگر مُسلمانن کرن قتل۔ صحیح بخاری ہٕنٛز روایت چھِ۔ اور یہِ خصلت وٕچھِو تُہۍ ہمیشہِ۔ یِہُنٛد ساروی کھۄتہٕ بوٚڑ ٹارگیٹ آسہِ یِہوٚے مُسلمان۔ یِم چھِ دَپان، نہ، اگر اَسہِ 10 بندوٗق آسن، نَو تھٲیِو یِمن کُن، اَکوے تھٲیِو دُشمنس کُن۔ کیٛازِ اَصٕل دُشمن چھِ یِمے، یِم أنٛدرٕ کَنۍ چھِ بِہِتھ اَسہِ۔ اور مُسلمان چھِ یِمن باسان پَتہٕ بٔڑۍ دُشمن۔ اور ییٚمہِ ساتہٕ تکفیٖر أکِس اِنسانَس ذہنَس منٛز سیٚدان چھُ، یہِ چھُ قتل و غارت گری کران۔ اَمِچ مثال وٕچھِو تُہۍ تاریٖخَس منٛز، ییٚمہِ ساتہٕ یِم خارجی تکفیٖر چھِ کران، گۄڈٕنیُک یُس زَن یِمو شہادتَس واتنوو مُسلمانو منٛز، سُہ اوس عبداللہ بن خباب بن ارت۔ أمِس ووٚنُکھ یُتُے یوت، دوٚپہس، "ژٕ کیٛاہ وَنان علی رضی اللہ عنہس مُتعلق؟" أمۍ دوٚپُکھ، "سُہ چھُ خلیفہٕ، سُہ چھُ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد داماد، بیٚیہِ چھُ خلیفہ وقت۔" پنٕنۍ راے کٔرٕن پیش، دوٚپہس، "پکنٲیہُن یہِ پانس سۭتۍ۔" أمِس آسہٕ کینٛہہ خواتیٖن تہٕ تُلِکھ یِم أمۍ سٕے سۭتۍ۔ واتنووُکھ أکِس باغس منٛز، تتہِ کوٚرُکھ أمِس تہِ کھش۔ أمۍ سٕنٛز یِم خواتیٖن آسہٕ، تِمن تہِ کوٚرُکھ کھش۔ بلکہِ رِوایتن اندر چھُ آمُت، لونڈی اکھ ٲس، تٔمِس اوس بچہِ شِکمس منٛز، سُہ چوٗرُکھ، تٔمِس تہِ کوٚرُکھ کھش، دوٚپُکھ، "یہِ تہِ چھُ مُرتد، نعوذ باللہ۔" یہِ کمہِ سۭتۍ گوٚو؟ ییٚلہِ تکفیٖری ذہن بنیو۔ بلکہِ ونو أسۍ، ساروی کھۄتہٕ بھیانک تہٕ خطرناک فتنہٕ یُس زن یتھ اُمتس منٛز چھُ، سُہ چھُ تکفیٖرُک فتنہٕ۔ عام فتنہٕ یِم أسۍ وٕچھان چھِ، تمیُک اثر چھُ محدوٗد روزان، مگر ییٚلہِ تکفیٖرُک فتنہٕ چھُ، یہِ چھُ پتہٕ بجہِ سوسایٹی تبٲہی تہٕ بربٲدی کُن نِوان۔ اور ذہن تہِ کیٛاہ بنیو پتہٕ، ییٚلہِ یِمن آو نا مُطالبہٕ کرنہٕ، تِم قاتلیٖن دِہُکھ، یِمو یہِ چیٖز کوٚر، یِمو دوٚپ، "اَسہِ کوٚر ساروٕے، یہِ خۄش چھُے تہِ کر۔" علی رضی اللہ عنہ دوٚپُس، "یہِ خۄش چھُے تہِ کر۔" بالآخر گٔے تَمہِ کِس عِوزَس منٛز قریباً 6000 خارجی، تِم آیہِ سٲری قتل پتہٕ کرنہٕ۔ گوٚو، اصل وجہ کیٛاہ اوس؟ یِہوٚے تکفیٖر۔ نبی کریم صلی اللہ علیہ وسلم چھُ اَمے سختی سان اَمہِ نِش تردید کٔرمٕژ، یعنی سختی سان رُکٲومٕتۍ۔ صحیح بخاری، صحیح مسلم منٛز چھِ روایت ونان، نبی کریم صلی اللہ علیہ وسلم فرموو، "أيما امرئ قال لأخيه"، کانٛہہ تہِ انسان یُس پننِس بٲیِس ونہِ، یعنی مسلمان بٲیِس ونہِ، "یا کافر"، کٲفِر، یعنی کفرُک فتویٰ دِیَس، "فقد باء بها أحدهما"، یِمو دۄیو منٛز چھُ أکِس یہِ فتنہٕ، یہِ أکِس یہِ فتویٰ عٲیِد گژھان، یہِ چھُ لگان تٔمِس۔ "إن كان كما قال"، اگر وۄنۍ تی اوس، یعنی ییٚمِس یہِ فتویٰ لگاونہٕ آو، اگر یہِ پٔزۍ پٲٹھۍ کافر اوس تہٕ ٹھیٖک، "وإلا رجعت عليه"، اگر نہٕ أمِس پٮ۪ٹھ یہِ فتویٰ لوٚگ، یہِ یی واپس أمۍ سٕے انسانس پٮ۪ٹھ۔ یِتھَے کٲٹھۍ فرمووُکھ بیٚیہِ جایہِ، "ولعن المؤمن كقتله"، أکِس مُسلمانس لعنت کرٕنۍ چھُ سُہ قتل کرنس برابر۔ "ومن رمى مؤمنا بكفر فهو كقتله"، بیٚیہِ اگر کٲنٛسہِ انسانن کٲنٛسہِ مومن سٕنٛز تکفیٖر کٔر، زن تہِ ژھُنُن سُہ انسان قتل کٔرِتھ۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ چھِ أکِس جایہِ بیان کران فتاواہس اندر، جلد نمبر 35، صفحہ نمبر 100، ونان، "فإن تسليط الجهال على تكفير أئمة المسلمين من أعظم المنكرات"۔ ونان، مسلمان علماہن پٮ۪ٹھ جٲہلن ہٕنٛز تکفیٖر بٲزی، یہِ چھُ بڑیو منکراتو منٛز اکھ منکر، یُس أسۍ وٕنکیٚس وٕچھان چھِ۔ مطلب، تِم جُہال یِمن نہٕ وٕنہِ استنجٲہٕکۍ مسٲیِل پتہ چھِ، تِم چھِ بڑٮ۪ن بڑٮ۪ن علماہن پٮ۪ٹھ تکفیٖر کران وٕنکیٚنس۔ یہِ چھُ المیہ وٕنکیٚس۔ ونان، یہِ چھُ بڑیو منکراتو منٛز۔ "وإنما أصل هذا من الخوارج والروافض الذين يكفرون أئمة المسلمين"۔ دپان، امِچ اصل یۄس زن چھِ، یۄس زن یہِ شروٗعات چھِ، سۄ چھِ کتہِ درٛامٕژ؟ یا کٔر خوارجو، نتہٕ کٔر روافضو، یِم زن حکمرانن یا ائمہن ہٕنٛز تکفیٖر کران ٲسۍ۔ وۄنۍ ییٚلہِ تکفیٖر کرِ کانٛہہ، تَمہِ سۭتۍ کٕم کٕم چیٖز چھِ لازم یِوان؟ اَمے چھِ وَنان أسۍ، تکفیٖر چھُنہٕ یِہوٚے معموٗلی کانٛہہ جوک آسان بوزُن۔ یہِ تکفیٖر ییٚلہِ کٲنٛسہِ گژھِ، تَتھ پٮ۪ٹھ کۭتیٛاہ اثر چھِ پَتہٕ پٮ۪وان أمِس اِنسانَس پٮ۪ٹھ، یہِ کوٗتاہ خطرناک معاملہٕ چھُ بَنان۔ گۄڈٕنِچی کَتھ چھِ، ییٚلہِ کافر قرار آو دِنہٕ، اَمیُک مطلب گوٚو أمِس پٮ۪ٹھ لَگن ارتدادٕکۍ فتویٰ۔ ارتدادُک فتویٰ لوٚگ أمِس پٮ۪ٹھ، ژٕ ہسا گوٚکھ کافر، یعنی مُسلمان اوسُکھ، وۄنۍ گوٚکھ ژٕ کافر۔ گۄڈٕنیتھٕے پھٕٹہِ أمِس، اگر أمِس خاندارنہِ ٲس، أمِس پھٕٹہِ رِشتہٕ۔ یہِ گژھِ أمِس پٮ۪ٹھ حرام، یہِ ہیٚکہِ نہٕ أمِس سۭتۍ روٗزِتھ۔ یِتھَے کٲٹھۍ یُس أمِس چاہے والدینن ہٕنٛز وراثت چھِ یا أمۍ سٕنٛز وراثت ترِ ہا بچن، سۄ گژھِ منقطع أتھۍ سۭتۍ۔ نہ ترِ والدینن أمۍ سٕنٛز وراثت، نہ ترِ أمِس والدینن ہٕنٛز وراثت، نہ ترِ أمۍ سٕنٛز وراثت أمۍ سٕنٛدٮ۪ن بچن منٛز۔ کیازِ یہِ چھُ مرتد کافر اور ہُم آسن مُسلمان۔ یِتھَے کٲٹھۍ اگر یہِ ذبح کرِ کانٛہہ جانور، سُہ چھُنہٕ مُسلمانس پٮ۪ٹھ حلال۔ یِتھَے کٲٹھۍ چھِ أمۍ سٕنٛز ولایت أمۍ سٕنٛدٮ۪ن اولادن پٮ۪ٹھ ختم گژھان۔ بطورِ ولی یُس یہِ پننٮ۪ن اولادن اوس، مثلاً أمۍ سٕنٛز کوٗر چھِ، أمِس چھُ نکاح کرُن، ولی گوٚژھ آسُن مول، مگر ییٚلہِ أمِس پٮ۪ٹھ کفرُک فتویٰ لگہِ، مۄکلیو، یہِ ہیٚکہِ نہٕ ولی روٗزِتھ۔ یِتھَے کٲٹھۍ یِم ولایتٕکۍ باقٕے مسٲیِل، تِم گٔے ختم۔ یِتھَے کٲٹھۍ اگر یہِ موٗد، أمِس چھَنہٕ کانٛہہ تکریٖم، کانٛہہ عزت۔ نہ یی أمِس غسل دِنہٕ، نہ یی أمِس جنازٕ پرنہٕ، نہ یی أمِس کفن دِنہٕ، نہ یی مُسلمانن ہٕنٛدِس قبرستانس منٛز دفن کرنہٕ، بلکہِ یی کُنہِ جایہِ دوٗر کُن یِتھَے کٲٹھۍ زٔمیٖنس منٛز ترٛاونہٕ۔ اور بیٚیہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ پتہٕ جٲیز یہِ کینٛہہ کہِ أمِس کیٛاہ کرو أسۍ دعایہِ مغفرت۔ یہِ چھُنہٕ تَمیُک مُستحقٕے روزان۔ اس لیے کٲنٛسہِ اِنسانَس وَنُن یہِ چھُ کافر، یہِ چھَنہٕ لۄکٕٹ کَتھ کِہیٖنۍ۔ اَمہِ وَرٲے تہِ چھِ واریاہ خطرناک مسٲیِل۔ بہرحال، أسۍ یِمو برٛونٛہہ کُن۔ ضوابط۔ ییٚلہِ تہِ تکفیٖرُک معاملہٕ گژھِ، یہِ چھُنہٕ یِتھَے کٲٹھۍ لگوو کٲنٛسہِ فتویٰ تہٕ پکنوو، بلکہِ یہِ چھُ اکھ سنجیٖدٕ معاملہٕ۔ اَتھ منٛز چھُ واریاہ زیادٕ حساس تہٕ محتاط روزُن۔ گۄڈٕنیُک چیٖز، گۄڈٕنیُک ضابطہ چھُ اَتھ منٛز، التکفیر حکم شرعی وحق خالص للہ۔ تکفیٖر یُس زن چھُ، یہِ چھُ شرعی حکم، اور امیُک حق چھُ صرف اللہ تعالیٰ ہس۔ تکفیٖرُک حق چھُ صرف اللہ تعالیٰ ہس۔ یہِ چھُنہٕ عقلہِ تہٕ قیاس ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُنہٕ یِم تکفیٖر یِوان کرنہٕ۔ نہ، مےٚ باسان، لگٲیِو یہِ کٲفِر، یہِ چھُنہٕ یہِ چلان، یہِ چھُ شرعی فتویٰ۔ اتھ چھُ شریعتس منٛز دلیٖل ژھانڈٕنۍ۔ یِتھ کٲٹھۍ شیخ الاسلام امام ابن تیمیہ رحمہ اللہ فرماوان منہاج السنہ ہس اندر۔ منہاج السنہ جلد 2 صفحہ 92 پٮ۪ٹھ ونان، فإن الكفر والفسق أحكام شرعية۔ دپان، یہِ کفرُک فتویٰ لگاوُن یا فسقُک فتویٰ لگاوُن، یہِ چھُ شرعی حکم۔ ليس ذلك من الأحكام التي يستقل بها العقل۔ یِم چھِنہٕ تِم مسٲیِل کینٛہہ یِم زن عقلہِ سۭتۍ تولوکھ، یِمن پٮ۪ٹھ أسۍ عقلہِ سۭتۍ، ذہنہٕ سۭتۍ ونو، دپو، ہے، فلٲنۍ چھُ کٲفِر یا فلٲنۍ چھُ فاسق، بلکہِ امہِ خٲطرٕ چھُ شرعی دلیٖل ضروٗرت۔ فالكافر من جعله الله ورسوله كافرا۔ کٲفِر ونو تٔمِس، ییٚمِس اللہ تعالیٰ ہن کٲفِر ووٚن یا ییٚمِس نبی اکرم صلی اللہ علیہ وسلمو کٲفِر ووٚن۔ والفاسق من جعله الله ورسوله فاسقا۔ اور فاسق ونو تٔمۍ سٕے، ییٚمِس اللہ تعالیٰ ہن یا تٔمۍ سٕنٛدۍ رسوٗلن ووٚن صلی اللہ علیہ وسلم، یہِ چھُ فاسق۔ کیازِ؟ کِتھ کٲٹھۍ؟ كما أن المؤمن والمسلم من جعله الله ورسوله مؤمنا ومسلما۔ یِتھ کٲٹھۍ أسۍ کٲنٛسہِ ونو مُسلمان یا مومن، سُہ ونو أسۍ تٔمۍ سٕے، ییٚمِس اللہ تعالیٰ ہن تہٕ تٔمۍ سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلمن مومن یا مسلم آسہِ ووٚنمُت۔ گوٚو، یتھ بُنیادس پٮ۪ٹھ کرو نہٕ کینٛہہ کہِ یہِ حض چھُنہٕ میانہِ برادری ہُنٛد کینٛہہ، اس لیے یہِ گوٚو کافر، یہِ ترٛٲیہُن یہِ ہُکُن، یہِ چھُنہٕ مُسلمان تیٚلہِ کینٛہہ۔ اتھ پٮ۪ٹھ چلہِ نہٕ۔ یا کانٛہہ لگایہِ قیاس، نہ حض، أمِس چھُ ذہن تیز واریاہ، اس لیے اگر یہِ کٲنٛسہِ کٲفِر وَنہِ تہٕ سُہ گوٚو کٲفِر۔ یہِ چھُنہٕ امہِ سۭتۍ چلان۔ اتھ منٛز چھنہٕ عقلہِ ہٕنٛدۍ گُرۍ چلان، قیاس آرٲیی چلان کینٛہہ۔ ییٚلہِ تہِ کٲنٛسہِ اِنسانس مُتعلق فتویٰ آسہِ لگاوُن، تتھ گژھِ شرعی دلیٖل آسٕنۍ۔ شرعی دلیٖل ہٕنٛدِس بُنیادس پٮ۪ٹھٕے چھُ سُہ فتویٰ عٲیِد سپدان۔ یِتھے کٲٹھۍ چھِ أسۍ وٕچھان دوٚیِم ضابطہ یُس زن اتھ منٛز چھُ، الیقین لا یزول بالشک۔ یقین چھُنہٕ شک سۭتۍ ختم گژھان۔ یہِ چھُ اکھ فقہی، مشہوٗر فقہی قاعدہ۔ مثلاً، تُہۍ چھِو باوضوٗ وٕنۍ، تہٕ یا تۄہہِ کوٚروٕ 2 گھنٹہٕ، 3 گھنٹہٕ برونٛٹھ وضوٗ، یہِ چھُ یقین کہِ تۄہہِ کوٚروٕ وضوٗ۔ وۄنۍ اگر کٲنٛسہِ ذہنس منٛز آو، خبر مےٚ چھا وُنہِ وضوٗ، یہِ چھُ شک۔ امہِ شک سۭتۍ دپہِ نہٕ یہِ، نہ بہٕ کرٕ نَیہِ وضوٗ۔ اتھ شک کِس بُنیادس پٮ۪ٹھ چھُنہٕ أمِس نَیہِ وضوٗ کرُن، کیازِ أمِس چھُ یقین أمۍ کوٚر وضوٗ۔ یِتھے کٲٹھۍ یُس زن معاملہٕ چھُ تکفیٖر کِس مسلس منٛز، ییٚلہِ کٲنٛسہِ ہُنٛد ایٖمان ثٲبت گژھِ یقیٖن سۭتۍ، مثلاً أمۍ پوٚر لا الہ الا اللہ محمد رسول اللہ، یہِ چھُ ارکانن پٮ۪ٹھ عمل کران، یہِ چھِ أسۍ وٕچھان، بس أمۍ سُنٛد ایٖمان چھُ ثابت۔ یہِ ہیٚکہِ نہٕ وۄنۍ یتھ شکس پٮ۪ٹھ، مےٚ باسان أمِس چھُ دِلس منٛز کُفر، اس لیے یہِ گوٚو کافر۔ شک کِس بُنیادس پٮ۪ٹھ گژھِ نہٕ یہِ کِہیٖنۍ۔ ونان شیخ الاسلام ابن تیمیہ رحمہ اللہ، من ثبت اسلامه بيقين لم يزل ذلك عنه بالشك۔ ییٚمِس انسان سُنٛد اسلام، ایمان، مسلمان آسُن ثٲبت گوٚو یقیٖن سۭتۍ، سُہ یقیٖن کیٛاہ چھُ؟ أمۍ پوٚر لا الہ الا اللہ، یہِ چھُ اعتراف کران اسلامُک، یہِ چھُ مانان اسلامٕکۍ ارکان، ظٲہِر چھُ یہِ مسلمان، اس لیے یہِ چھُ یقیٖن سۭتۍ مسلمان۔ یہِ ہیٚکہِ نہٕ شک سۭتۍ زٲیِل گٔژھِتھ۔ بل لا يزول الا بعد اقامة الحجة۔ وۄنۍ اگر أمِس منٛز کانٛہہ تیُتھ معاملہٕ گوٚو، نواقض اسلامو منٛز کانٛہہ چیٖز گوٚو، یہِ یی نہٕ یِتھَے کٲٹھۍ وننہٕ کینٛہہ کہِ بس مۄکلیو یہِ، بلکہِ گۄڈٕ یی أمِس پٮ۪ٹھ حجت قٲیِم کرنہٕ، وازالة الشبهة، بیٚیہِ اگر أمِس کانٛہہ اشکال اوس ذہنس منٛز، شک و شبہ اوس کینٛہہ، سُہ یی دوٗر گۄڈٕ کرنہٕ۔ گوٚو یِتھَے کٲٹھۍ چھُنہٕ نہ حظ، مےٚ چھُ باسان، یہِ لگٲیہُن کٲفِر تہِ گژھِ نہٕ۔ أمِس چھُ یقیٖن سۭتۍ چھُ یہِ مُسلمان، یہِ چھُ تیٖتِس کالس یوٚتَس تام نہٕ یقیٖن سۭتۍ یہِ کُفُر کرِ۔ مثلاً، أمِس گوٚو کُفُر۔ أسۍ دَپو، نہ، أمۍ کوٚر کُفُر، بلکہِ أمِس تفصیٖل یی برونٛہہ کُن۔ نہ، گۄڈٕ وٕچھو أمۍ کیٛازِ کوٚر یہِ کُفُر۔ أمِس ما چھِ کینٛہہ غلط فہمی گٔمٕژ، أمِس ما ادلہِ بدل گوٚمُت مسلہٕ۔ سُہ یی انشاءاللہ اَسہِ شرائطن تہٕ موانعن اندر، سُہ یی وٕچھنہٕ۔ نتہٕ یِتھَے کٲٹھۍ وَنو أسۍ، نہ حظ، أمۍ آسہِ یہِ زٲنِتھ مٲنِتھ کوٚرمُت، أمۍ آسہِ یہِ زٲنِتھ مٲنِتھٕے یہِ کُفُر کوٚرمُت، اس لیے لگٲیہُن یہِ کُفرس منٛز۔ نہ، یہِ آسہِ یہِ باسان، یِم گٔے شک، یہِ ہیٚکہِ نہٕ یقیٖنس پھُٹرٲوِتھ۔ یِتھَے کٲٹھۍ چھُ شیخ الاسلام، یہِ اوس امام ابن تیمیہ رحمہ اللہ مجموع الفتاویٰ اندر جلد 12، صفحہ نمبر 466 اندر، اور شیخ محمد بن عبد الوہاب رحمہ اللہ، تِم چھِ الدرر السنیہ اندر جلد 10، صفحہ نمبر 112 اندر فرماوان، من اظہر الاسلام، ییٚمۍ انسانن پنُن مسلمان آسُن ظٲہِر کوٚر، ییٚمۍ پنُن اسلام ظٲہِر کوٚر، دوٚپُن، بہٕ چھُس مسلمان، کلمہٕ تہِ پوٚرُن، پنُن پان چھُ گٔنٛزراوان مسلمانن منٛز، ونان، وظننا انہ اتی بناقض۔ اسہِ گوٚو پننہِ جایہِ گُمان کہِ شاید کوٚر أمۍ کانٛہہ نواقض الاسلامو منٛز کانٛہہ نُقص، کانٛہہ ناقض کوٚر أمۍ، ییٚمہِ سۭتۍ یہِ کافر چھُ گژھان۔ اسہِ باسیو، پننہِ جایہِ باسیو اسہِ کہِ ییٚمۍ کوٚر کفریہ کٲم۔ ونان، لا نکفرہ بالظن، اتھ ظن کِس بُنیادس پٮ۪ٹھ دِمہون نہٕ یہِ کافر قرار أسۍ۔ لأن الیقین لا یرفع بالظن، لا یرفعہ بالظن۔ دپان، یقین چھُنہٕ ظن سۭتۍ ختم گژھان کِہیٖنۍ۔ ترٛیٚیِم ضابطہ چھُ اتھ منٛز، ان لنا الظاہر والسرائر موکولۃ الی اللہ تعالیٰ۔ اسہِ چھُ ظٲہِر وٕچھُن، اسہِ وٕچھ یہِ چھُ مسلمان، کلمہٕ تہِ چھُ پران، اسی سۭتۍ چھُ صفن منٛز آسان، اسہِ چھُ ظٲہِر۔ پتھ روٗد دِلُک معاملہٕ، سُہ چھُ پُشراوُن اللہ تعالیٰ ہس۔ أسۍ چھِنہٕ دِلٕکۍ مٲلِک، أسۍ ہٮ۪کو نہٕ دِلس حساب کٔرِتھ کینٛہہ، نہ، نہ، أمِس ہیٚکہِ ٲسِتھ کُفُر دِلس منٛز۔ اتھ مُتعلق چھِ دلائل پٔتۍ کِنۍ۔ حُکُم چھُ ظٲہِرس کہِ یہِ چھُ مُسلمان، اس لیے أمِس پٮ۪ٹھ لگہِ مُسلمان آسنُک فتویٰ۔ دِلس منٛز أمِس کیٛاہ چھُ، کیٛاہ نہٕ چھُ، تتھ پٮ۪ٹھ چھُنہٕ فتویٰ لاگُن۔ صحیح بخاری منٛز چھُ اسامہ بن زید رضی اللہ عنہ سٕنٛز روایت، ونان، بعثنا رسول اللہ صلی اللہ علیہ وسلم الی الحرقۃ من الجہینہ۔ دپان، جہینہ قبیلس منٛز اوس اکھ حرقہ، اکھ قبیلہٕ اکھ، أسۍ آیہِ تُکنتھٕے سوزنہٕ، سون اکھ لشکرن ہٕنٛز، لشکر اکھ جماعت اکھ آیہِ سوزنہٕ بطور جنگ کرنہِ أتھۍ قٲبلس کُن یا اتھ قبیلس کُن۔ فصبحنا القوم، اسہِ کوٚر صبحٲے تِمن گیراو۔ وہزمناہم، أسۍ ہارنٲے تِم۔ ولحقت انا ورجل من الانصار رجلا منہم، بہٕ تہٕ بیٚیہِ اکھ انصٲرۍ صحابی، اسہِ روٚٹ امہِ قبیلہٕ منٛز اکھ نفر، اکھ مرد اکھ۔ فلما غشیناہ، یُتھُے اسہِ سُہ پتھر پوو، یُتھُے اسہِ سُہ روٚٹ، قال لا الہ الا اللہ، تٔمۍ پوٚر لا الہ الا اللہ، حتیٰ کہ یعنی أمِس چھُ تلوار تہِ پٮ۪ٹھ کَنۍ، نیزٕ تہِ چھُ پٮ۪ٹھ کَنۍ، أمۍ پوٚر لا الہ الا اللہ۔ فکف عنہ الانصاری، ییٚلہِ انصاریَن أمۍ سٕنٛزِ زبٲنۍ بوٗز لا الہ الا اللہ، سُہ ژوٚل پتھ کُن، تٔمۍ نی تلوار واپس۔ وطعنتہ برمحی حتی قتلتہ، دپان مےٚ اوس نیزٕ، مےٚ ٹھوٚک أمِس سیوٚدُے، ژھُنُم أتھۍ سۭتۍ قتل کٔرِتھ۔ قال فلما قدمنا بلغ ذلك النبي صلى الله عليه وسلم، دپان ییٚلہِ أسۍ واپس مدینہ آے، یہِ کتھ وٲژ نبی کریم صلی اللہ علیہ وسلمس نِش۔ کیٛاہ کتھ؟ کہِ أمۍ حظ کوٚر اکھ سُہ انسان قتل، ییٚمۍ گۄڈٕ پجایہِ لا الہ الا اللہ، حالانکہ اوس سُہ مشرکٕے، مگر تٔمۍ پوٚر تَمہِ ساتہٕ لا الہ الا اللہ، أمِس گوٚو پننہِ جایہِ، أمۍ ٹھوٚک تٔمِس نیزٕ، دوٚپُن یہِ شاید کھوژنہٕ موٗجوٗب کران، یا یہِ چھُ پان بچاونہٕ موٗجوٗب کران۔ ییٚلہِ یہِ کتھ نبی کریم صلی اللہ علیہ وسلمس نِش وٲژ، فقال لی یا اسامہ، دپان مےٚ ووٚن نبی کریم صلی اللہ علیہ وسلم، اے اسامہ، اقتلتہ بعد ما قال لا الہ الا اللہ؟ یہِ چھا پوٚز؟ ییٚلہِ تٔمۍ لا الہ الا اللہ پجے، ژےٚ ژھُنتھ نا تیٚلہِ تہِ سُہ مٲرِتھ؟ دپان بہٕ ووتھسس یورٕ، یا رسول اللہ، انما کان متعوذا۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حظ اوس بچاو موٗجوٗب یہِ چیٖز کران، تٔمۍ نہ حظ پجایہِ نہٕ دِلہٕ، سُہ حظ اوس سُہ بچاو موٗجوٗب پران لا الہ الا اللہ۔ فقال اقتلتہ بعد ما قال لا الہ الا اللہ۔ نبی کریم صلی اللہ علیہ وسلم بیٚیہِ وَنان، کیٛاہ پوٚز چھُکھا وَنان کہِ ییٚلہِ تٔمۍ لا الہ الا اللہ تہِ پوٚر، تیٚلہِ تہِ کوٚرتھن سُہ قتل ژےٚ؟ یہِ چھُ پران لا الہ الا اللہ، کافر اوس، مشرک اوس، لا الہ الا اللہ پوٚرُن، ہُمۍ ٹھوٚک نیزٕ۔ ییٚلہِ یہِ کتھ بوٗز نبی کریم صلی اللہ علیہ وسلم، بار بار چھُ حٲرٲنی سان ونان أمِس، پوٚز چھا یہِ، ژےٚ ییٚلہِ تٔمۍ لا الہ الا اللہ پوٚر، ژےٚ مورتھن سُہ؟ چھُس ونان، نہ حظ، تٔمۍ حظ پوٚر سُہ کمہِ موٗجوٗب؟ کھوژنہٕ موٗجوٗب۔ اور گژھِ کٲنٛسہِ تہِ یہِ چیٖز ذہنس اندر۔ فلما زال یکررها علی، دپان نبی کریم صلی اللہ علیہ وسلم چھُ بار بار یِہوٚے جملہٕ مےٚ پٮ۪ٹھ دۄہراوان، حتى تمنيت أني لم أكن أسلمت قبل ذلك اليوم۔ مےٚ گوٚو پننہِ جایہِ یہِ چیٖز تمنا، کاش کہِ از تام آسہٕ ہا نہٕ بہٕ مُسلمانٕے اوسمُت، از بنہٕ ہا بہٕ مُسلمان، مےٚ گژھِ ہا پٔتِم سورُے معاف۔ مُسلمان ٲسِتھ گوٚو مےٚ یُتھ داغ، لوٚگو مےٚ مُسلمان ٲسِتھ۔ أکِس رِوایتہِ اندر چھُ آمُت أتھۍ، یعنی اَمہِ چہِ أکِس رِوایتہِ اندر، قلت يا رسول الله إنما قالها خوفا من السلاح۔ یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حض اوس نیزٕ موٗجوٗب، نیزٕ کہِ خوفہٕ حض پوٚر تٔمۍ لا الہ الا اللہ۔ نبی کریم صلی اللہ علیہ وسلم فرموس، أفلا شققت عن قلبه، دل چوٗرتھس، دل چوٗرتھس، حتى تعلم أقال لها أم لا۔ ژےٚ چوٗرتھٕ تٔمِس دِل، پتہٕ وٕچھتَس لیکھِتھ، یہِ چھا اَمے موٗجوٗب، اَمے خوفہٕ پران کِنہٕ یہِ چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ پران؟ مطلب، ژٕ کِتھ کٲٹھۍ چھُکھ وَنان کہِ یہِ حض اوس خوفہٕ موٗجوٗب پران؟ اگر تٔمۍ پوٚر لا الہ الا اللہ، ژٕ کیٛازِ ترٛووتھن نہٕ یَلہٕ؟ وَنان اسامہ رضی اللہ عنہ، دَپان، تیٖتہِ لَٹہِ ووٚن نبی کریم صلی اللہ علیہ وسلم یہِ کہِ مےٚ گوٚو تمنا، کاش نہٕ بہٕ آسہٕ۔ بلکہِ أکِس رِوایتہِ منٛز یِم الفاظ تہِ یِوان کہِ نبی کریم صلی اللہ علیہ وسلم چھُ فرماوان، یا اللہ، بہٕ چھُسے بری أمِس نِش، اسامہ ہس نِش چھُسے بہٕ بری۔ دوٚپنس، پگاہ کیٛاہ کرکھ ییٚلہِ یِہوٚے لا الہ الا اللہ یی ژےٚ مُقدِم دٲیِر کرنہِ قیامتٕکۍ دۄہ؟ یہِ چھُنہٕ لۄکٕٹ کتھ کانٛہہ مُسلمان قتل کرُن۔ اس لیے یہِ دِلس منٛز چھُ، سُہ کیٛاہ چھُ، کیٛاہ نہٕ چھُ، ظٲہِر کیٛاہ اوس أمِس؟ أمۍ پوٚر لا الہ الا اللہ، بس أمۍ سُنٛد اسلام گٔیے ثٲبت۔ ژٕ کِتھ کٲٹھۍ دوٚپُتھ أمِس چھُ أنٛدرٕ بدل؟ ژےٚ اوسُے پُشراوُن سُہ اللہ تعالیٰ ہس۔ وٕچھ ہا پتہٕ کیٛاہ گژھِ ہا برونٛہہ کُن۔ یِتھے کٲٹھۍ چھُ مسند شافعیس اندر یِوان اکھ روایت، یہِ چھُ مسند احمدس اندر تہِ، واریاہن کتابن اندر، مسند شافعی اندر چھُ 1602 حدیث نمبر۔ روایت چھِ آمٕژ، عن عبید اللہ ابن عدی ان رجلا سار رسول اللہ صلی اللہ علیہ وسلم۔ عبید اللہ بن عدی ونان رضی اللہ عنہ، دپان، شخصا اکھ چھُ یِہوٚے کیٛاہ تام ونان کنس تل نبی کریم صلی اللہ علیہ وسلمس۔ سرگوشی اوس کیٛاہ تامَتھ کران۔ فلم ندر ما ساره به، مگر أسۍ چھِنہٕ بوزان، اَسہِ چھُنہٕ فِکرے تران یہِ کیٛاہ أمِس پرٛژھان بار بار۔ حتى جهر رسول الله صلى الله عليه وسلم، حتیٰ کہِ نبی کریم صلی اللہ علیہ وسلم کوٚر زورٕ وۄنۍ کلام، وۄنۍ لوگُکھ جواب دیُن أمِس زورٕ زورٕ۔ فإذا هو يستأمره في قتل رجل من المنافقين۔ اَسہِ توٚر فِکرِ کہِ یہِ چھُ أمِس وَنان، مےٚ دِ حض فلٲنۍ مُنافِقس مُتعلق اجازت کہِ سُہ کرن بہٕ قتل۔ یہِ شخص چھُ نبی کریم صلی اللہ علیہ وسلمس اجازت منگان کہِ مےٚ دِ حض فلٲنۍ مُنافِقس مُتعلق اجازت کہِ بہٕ کرن یہِ قتل۔ فقال رسول الله صلى الله عليه وسلم، أليس يشهد أن لا إله إلا الله؟ یُس ژٕ ونان چھُکھ نا بہٕ کرن قتل، سُہ چھُنا پران لا الہ الا اللہ؟ قال بلى، اہن حض، کیازِ چھُنہٕ پران؟ ولا شهادة له، مگر تٔمۍ سٕنٛز شہادت پرٕنۍ نہ پرٕنۍ ہِشی کتھا۔ تٔمۍ سُنٛد لا الہ الا اللہ پرُن نہ پرُن ہِشی کتھا۔ قال أليس يصلي؟ فرموس نبی کریم صلی اللہ علیہ وسلم، نماز چھُنا پران؟ قال بلى، دوٚپُن، اہن حض، پران حض چھُ، کیازِ چھُنہٕ پران؟ ولا صلاة له، مگر تٔمۍ سٕنٛز نماز کتھ لٔج؟ سۄ نہ حض گٔے نہٕ نماز پرٕنۍ۔ قال النبي صلى الله عليه وسلم، أولئك الذين نهاني الله عنهم۔ یِمے چھِ تِم، یِمن متعلق منع چھُ کوٚرمُت مےٚ اللہ تعالیٰ۔ بہٕ کتہِ دِمے ژےٚ اجازت أمِس متعلق؟ حالانکہ نفر کیٛاہ اوس سُہ؟ منافقو اندر، مگر ظٲہِر اوس أمۍ سُنٛد اسلام، کینٛہہ دیُتُس نہٕ اجازت۔ نبی کریم صلی اللہ علیہ وسلم فرموس، کلمہٕ تہِ چھُ پران، نماز تہِ چھُ پران، باقٕے أنٛدرٕ کیٛاہ چھُس، سُہ گوٚو پُشراوُن اللہ تعالیٰ ہس۔ صحیح بخاری ہٕنٛز چھِ روایت، مشہوٗر روایت چھِ ذوالخیصرہ سٕنٛز، یَتھ ذوالخیصرہ سُنٛد تذکر یَتھ منٛز چھُ آمُت۔ تٔتھۍ منٛز چھُ یِوان، ذوالخیصرہ چھُ وَنان، یا رسول اللہ، اتق اللہ۔ ییٚلہِ نہ تقسیٖم ٲسۍ کران تِم مالِ غنیمت وغیرہ، یہِ ووٚتھ نبی کریم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض کھوٗژِو حض اللہ تعالیٰ ہس، اللہ تعالیٰ سُنٛد خوف کٔرِو۔ قال ويلك، دوٚپنس، وٲل ٲسِن چانہِ خٲطرٕ۔ أولست أحق أهل الأرض أن يتقي الله؟ میانہِ کھۄتہٕ تہِ چھا کانٛہہ روئے زٔمیٖنس پٮ۪ٹھ یُس اللہ تعالیٰ ہس آسہِ میانہِ کھۄتہٕ زیادٕ کھوژان؟ قال ثم ولى الرجل، امہِ پتہٕ ووٚتھ تہٕ ژوٚل یہِ شخص، ییٚمۍ یہِ ووٚن نا، ہے کھوژ اللہ تعالیٰ ہس، یہِ ووٚتھ تہٕ درٛاو۔ قال خالد بن الوليد، خالد بن ولید رضی اللہ عنہ ووٚتھ، یا رسول اللہ، ألا أضرب عنقه؟ یا رسول اللہ صلی اللہ علیہ وسلم، چھُنہٕ حض صلاح بہٕ ژھٕنہٕ أمِس گردنٕے تھوٚد تُلِتھ؟ أمۍ کِتھ کٲٹھۍ ؤنۍ یہِ کَتھ؟ نبی کریم صلی اللہ علیہ وسلم فرموس، لعله أن يكون يصلي۔ اوس مُمکِن سُہ زَن اوس نٮ۪ماز پرن وول، یہِ زَن اوس نٮ۪مٲزۍ۔ یہِ زَن اوس نٮ۪مٲزۍ۔ فقال خالد، خالد ووٚتھ یورٕ واپس، وكم من مصل۔ وٕچھِو تربیت کِتھ کٲٹھۍ اوس کران نبی کریم صلی اللہ علیہ وسلم صحابہ کرامن۔ یِم جذبات ٲسۍ صحابن منٛز تہِ لبنہٕ یِوان۔ یِم بظٲہِر چھِنہ مُسلمان وٕنکیٚنس نوجوان وٕچھان پانس منٛز، پتہٕ ییٚلہِ أمِس دپان چھِ تھوڑا روز اعتدالس منٛز۔ یہِ دپان، ہے، یہِ چھُ مےٚ رُکاوان توحیٖد نِش۔ یِم جذبات ٲسۍ صحابہ کرامن تہِ، مگر کمہِ رٕتہِ انداز اوس تربیت کران تِمن نبی اکرم صلی اللہ علیہ وسلم۔ خالد بن ولید ووٚتھُس، دوٚپُس، أمۍ کِتھ کٲٹھۍ ؤنۍ یہِ کتھ تۄہہِ؟ کھوٗژِو اللہ تعالیٰ ہس، مےٚ دِیِو اجازت، گردن تُلس تھوٚد۔ دوٚپنس، نہ، یہِ زن اوس نٮ۪ماز پران، یہِ زن اوس نٮ۪مٲزۍ۔ کنفرم چھُنہٕ، اوس زن نٮ۪ماز زن اوس پران۔ خالد چھُ یورٕ ونان جذباتن منٛز یہِ، دپان چھُس، "وكم من مصل يقول بلسانه ما ليس في قلبه۔" کۭتۍ تِم یِم نماز پران، زبٲنۍ آسان ونان تتھ منٛز کلمہ، مگر دلس منٛز چھُکھ نہٕ وسان سُہ کِہیٖنۍ۔ قال رسول الله صلى الله عليه وسلم: "إني لم أؤمر أن أنقب عن قلوب الناس۔" مےٚ کتہِ چھُ یہِ حُکم آمُت دِنہٕ، بہٕ وٕچھٕ وۄنۍ أنٛدرٕ یِمن کیٛاہ چھُ دِلس منٛز، یِمن چھا دِلس منٛز وسان، یہِ ہٹہِ بۄن چھُکھا وسان کِنہٕ؟ "ولا أشق بطونهم"، نہ چھُ مےٚ اجازت آمٕژ یِہٕنٛز یٔڈ چیٖر تہٕ پتہٕ وٕچھٕ بہٕ أنٛدرٕ چھُکھا اسلام کِنہٕ۔ مےٚ چھُ ظٲہِر، یہِ چھُ تہٕ بس تی چھُ۔ وۄنۍ کتھ چھُ اتھ أنٛدرٕ وٕچھُن؟ یہِ چھا پٔزۍ پٲٹھۍ نٮ۪ماز ظٲہِر یہِ پران چھُ، أنٛدرٕ تہِ چھُسا، ہٹہِ بۄن تہِ چھُسا وسان کِنہٕ؟ خلاصہ کلام یہِ کہِ یہِ ضابطہ چھُ کہِ ظٲہِرس پٮ۪ٹھ أسۍ وٕچھو مُسلمان سُنٛد، اِنسان سُنٛد ظٲہِر، یہِ چھُ مُسلمان، بس، اَسہِ چھُ سُہ مُسلمان گٔنٛزراوُن۔ پتہٕ چھُ دِلس منٛز تٔمِس کیٛاہ چھُ، کَمہِ موٗجوٗب چھُ، تَتھ پٮ۪ٹھ چھُنہٕ اَسہِ فٲصلہٕ کَرُن۔ ژوٗرِم چھُ التثبت قبل إصدار الحكم على أحد بالكفر۔ ییٚمِس کٲنٛسہِ پٮ۪ٹھ تہِ کُفرُک فتویٰ لگاو، گۄڈٕ کرو تَتھ چیٖزس منٛز تحقیٖق۔ کیازِ اللہ تعالیٰ چھُ فرمان سورہ حجراتس اندر، "يا أيها الذين آمنوا"، اے ایمان انن والیو، "إن جاءكم فاسق بنبإ فتبينوا"۔ اگر تۄہہِ نِش کانٛہہ غٲر معتبر انسان یی، کانٛہہ خبر ہٮ۪تھ، تُہۍ کٔرزیو تحقیٖق۔ کیازِ خطرٕ چھُ، "أن تصيبوا قوما بجهالة"، ممکن چھُ کٲنٛسہِ ما واتنٲیِو، کُنہِ قومس ما واتنٲیِو تُہۍ جہالت کِس بُنیادس پٮ۪ٹھ نۄقصان، "فتصبحوا على ما فعلتم نادمين"۔ پتہٕ ییٚلہِ تۄہہِ پتہ لگہِ کہِ یہِ اوس غلط انفارمیشن، پتہٕ پیٚیِو تۄہہِ ندامت کرٕنۍ اختیار۔ اس لیے تمہِ کھۄتہٕ بہتر چھُ گۄڈٕ کٔرِو تحقیٖق۔ یہِ چھُ عام معاملن منٛز تہِ، ییٚلہِ تکفیٖرُک مسلہٕ آسہِ، تتھ منٛز چھُ زیادٕ سخت بنان یہِ مسلہٕ۔ کٲنٛسہِ پٮ۪ٹھ ییٚلہِ تکفیٖر کرو، اگر أمِس منٛز کانٛہہ معاملہٕ چھُ، گۄڈٕ کرو تحقیٖق اتھ چیٖزس، کوٚرمُت چھُنہ، کیازِ چھُنہٕ کوٚرمُت، وجہ کیٛاہ چھُ، یِم سٲری چیٖز یِمن سنو، غور و فکر کرو، تمہِ پتہٕ وٕچھو تکفیٖرُک معاملہٕ پکیا برونٛٹھ کِنہٕ نہ۔ پوٗنٛژِم پوینٹ، "ليس كل من وقع في الكفر"، ضروٗری چھُنہٕ پرٛٮ۪تھ کانٛہہ سُہ یُس کُفریہ عمل کرِ، "وقع الكفر عليه"، تٔمِس پٮ۪ٹھ کیٛاہ لگہِ کُفرُک فتویٰ۔ یہِ قٲیدٕ چھُ، اگر تُہۍ ؤنِو، یہِ سورُے یُس أسۍ ییٚتٮ۪ن چھُنہ یہِ، اَمیُک لُبہِ لُباب چھُ ییٚتھۍ قٲیدٕ، ییٚتھۍ پوینٹس منٛز، ییٚتھۍ ضٲبطس منٛز، کہِ ضروٗری چھُنہٕ کانٛہہ عمل آسہِ کُفریہ تہٕ کرن وول تہِ کیٛاہ آسہِ کٲفِر۔ اصل اختلاف چھُ أتی گژھان۔ یہِ چھِ دَپان، ہے، یِم چھِنہٕ تکفیٖرٕے کران، یا اگر کٲنٛسہِ کُفر کوٚر، یہِ کیٛازِ مانہون نہٕ کٲفِر أسۍ؟ اَتھ پٮ۪ٹھ چھِ کینٛہہ اشکالات تہِ بعضے پتہٕ یِوان، تِم کرو انشاءاللہ لاسٹس أسۍ ٹچ۔ ضروٗری چھُنہٕ کانٛہہ انسان کرِ کُفریہ عمل تہٕ پتہٕ کیٛاہ آسہِ سُہ کٲفِر۔ یہِ سمجھزیو۔ تُہۍ ٲسِو تقریباً سٲری زانان فعل تہٕ فاعل۔ زانان چھِوا؟ فعل گٔے کٲم، فاعل گوٚو کرن وول۔ اتھ منٛز چھِ فرق، چھا؟ یِژٕے ہن چھِ بس، یُتُے چھُ تکفیٖرُک موضوع، یُتُے چھُ اختلاف تہِ۔ اختلاف چھُ أتھۍ میٖٹِس منٛز، ییٚمِس نہٕ وۄنۍ فعل تہٕ فاعل تہِ یی سمجھ۔ بعضے چھِ ونان اسہِ اہل علم، دپان چھِ، مطلب، عام لوٗکھ چھِ ونان اسہِ، دپان، ہے، یِتھ کٲٹھۍ حظ چھُ نوجوان گژھان، اتھ پٮ۪ٹھ کیازِ نہٕ بٔڑۍ بٔڑۍ عٲلم کتھ کران؟ تُہۍ ؤنۍتو مےٚ، ییٚمِس شخصس نہٕ فعلس تہٕ فاعلس منٛز فرق آسہِ، اگر اہل علم تٔمِس رد کرنہِ بیہن، یہِ چھُ اہل علمن ہٕنٛدِس شانس خلاف۔ کانٛہہ علمی بحث تہِ گوٚژھ نہ آسٕنۍ، کانٛہہ علمی اعتراض تہِ گوٚژھ نہ آسُن، تہٕ ییٚمہِ موٗجوٗب أسۍ دپہو عٲلمن، ہتہٕ حظ، ییٚمِس حظ اوس رد کرُن۔ تتہِ چھُنہٕ کانٛہہ علمی بحثٕے۔ مسلہٕ چھُ صرف فعلُک تہٕ فاعل۔ وۄنۍ سمجھو گۄڈٕ أسۍ ییٚتٮ۪ن تکفیٖرٕکۍ بُنیٲدی قٕسم کیٛاہ چھِ۔ تکفیٖرس چھِ بُنیٲدی زٕ قٕسم، تکفیٖرِ مطلق تہٕ تکفیٖرِ معین۔ تکفیٖرِ مطلق تہٕ تکفیٖرِ معین۔ مےٚ ووٚن تۄہہِ، یُتُے چھُ لُبہِ لُباب، سورُے خُلاصہٕ ییٚتی، ییٚتھۍ ضابطس منٛز۔ تکفیٖرِ مطلق گٔے کہِ یُس تہِ کانٛہہ اِنسان کانٛہہ کُفری یا شرکی کٲم کرِ، سُہ چھُ دایرِ اسلام منٛز خارج۔ اتھ منٛز چھا شک کٲنٛسہِ؟ یُس تہِ کانٛہہ اِنسان کُفر کرِ، شرک کرِ، سُہ چھُ کافر تہٕ مُشرک۔ مۄکلیو مسلہٕ۔ اتھ منٛز چھُنہٕ تۄہہِ کانٛہہ رُکاوَٹ۔ بلکہِ اتھ منٛز چھُو تۄہہِ ونُن، یہِ چھُو تۄہہِ اعتراف کرُن۔ اگر کٲنٛسہِ غیر اللہ سٕنٛز عبادت کٔر، سُہ چھُ کافر۔ تُہۍ دٔپِو، ہے، تیٚلہِ کیٛاہ اختلاف چھُ ییٚتہِ؟ مےٚ ییٚلہِ بعض لُکھ نوجوانن سۭتۍ چھُس نا بہٕ یہِ کتھ، پتہٕ چھُس بہٕ یہِ کتھ ونان کہِ اگر کانٛہہ کُفر کرِ، شرک کرِ، اسہِ نزدیٖک چھُ سُہ کافر تہٕ مُشرک، تتھ منٛز چھُنہٕ شک کِہیٖنۍ۔ ییٚمۍ تہِ نواقض اسلامو منٛز کانٛہہ ناقض کوٚر، کانٛہہ ناقض عملو، سُہ چھُ دایرٕ اسلام منٛز خارج، اتھ منٛز چھُنہٕ اَسہِ کٲنٛسے شک۔ اتھ چھِ ونان تکفیٖرِ مطلق۔ کیٛاہ چھِ ونان؟ وۄنۍ چھُ معینُک مسلہٕ۔ تۄہہِ یی وننہٕ کہِ تۄہہِ حظ ووٚنوٕ قبرِ پٮ۪ٹھ سجدٕ کرن وول، نیاز تراون وول، دعا منگن وول چھُ مُشرک۔ زید حظ، بکر حظ، فلٲنۍ حظ، الف بے جیم حظ، سُہ حظ قبرِ پٮ۪ٹھ نیاز تراوان، لگاو حظ فتوا۔ وۄنۍ روٗد نہٕ یہِ تکفیٖرِ مطلق، وۄنۍ چھُ یہِ تکفیٖرِ معین۔ وۄنۍ چھُ مسلہٕ اصلی۔ اختلاف چھُ أتی۔ اور اتٮ۪ن تہِ چھُنہٕ اہل السنہ ونان کہِ وۄنۍ أمِس کرو نہٕ تکفیٖر۔ نہ، اہل السنہ چھُ دپان لوٚت کٔرِو، اعتدالس ہیٚیِو کٲم۔ اوٚتس تام ووٚنوٕ تۄہہِ یہِ کتھ، مگر یُس یہِ کرن وول چھُ، أمِس چھُ دعویٰ بہٕ چھُس مُسلمان۔ یہِ چھُنہ سونٛچِنۍ لایق کتھ؟ نفر چھُ دپان بہٕ چھُس مُسلمان، مگر کران چھُ کُفریہ کٲم، کیٛاہ تام چھُ گڑبڑ۔ تۄہہِ چھا سمجھ یِوان؟ کتٮ۪س تام چھُ گڑبڑ۔ یِہوٚے گڑبڑ اگر تۄہہِ سمجھ یی اتٮ۪ن، معاملہٕ گژھِ حل۔ تۄہہِ ووٚنوٕ کہِ یُس تہِ قبرِ پٮ۪ٹھ ییٚمہِ قٕسمٕچ کانٛہہ عبادت بجا انہِ، سُہ چھُ کافر، تتھ منٛز چھُنہٕ شک کٕہٕنۍ۔ وۄنۍ آو تۄہہِ نِش کیس اکھ، سپیشل کیس، بکر چھُ، زید چھُ، مُسلمان پننِس پانس ونن وول، مگر أمۍ حظ کٔر کُفریہ کٲم، لگاو حظ فتوا۔ ژےٚ آوُے تکفیٖرِ معینُک مسلہٕ، ژےٚ چھُے وننہٕ یِوان برٛیک پٮ۪ٹھ تھاو کھور، سیوٚدُے مہ گژھ نیٖرِتھ۔ سہل پٲٹھۍ اگر سمجھاوہو، کُس تام پاگلس چھُ ہورٕ یورٕ گاڑٮ۪ن تل ہٮ۪وان پان ژھٕنُن۔ کیٛاہ چھِ ہٮ۪وان؟ تُہۍ چھِو گٲڑۍ چلاوان، تُہۍ چھِو پکان پننہِ رفتار سان، تُہۍ چھِو پنُن دوست دپان، "ہو برٛیک پٮ۪ٹھ تھاو کھور۔" تُہۍ چھِو حظ ونان، "ہا، یہِ چھُ زورٕ پان ژھٕنان گاڑِ تل، گٔژھۍ تن میانے گاڑِ تل۔" أسۍ چھِس دپان، "نہ، یہِ شوٗبہِ نہٕ، ژٕ رُک، أمِس چھُ گژھُن تہٕ گٔژھِن، یہِ گژھِ نہٕ چانہِ گاڑِ تل، بیٚیہِ سٕنٛزِ گاڑِ تل گژھِ۔ یہِ چھُنہٕ ضروٗری ژٕ بچاوہن تہٕ یہِ کیٛاہ بچہِ، ژٕ تھاو برٛیک پٮ۪ٹھ کھور۔ ژٕ نیر سایڈس، أمِس یہِ گژھِ تہِ گژھِ۔ اگر یہِ چانہِ گاڑِ تل گوٚو، یہِ چھُ ہُتھ تہِ مَرِ تہٕ یُتھ تہِ، مگر ژےٚ بَنی مُصیٖبت، ژےٚ چھی پَتہٕ کورٹَن منٛز پھیرُن۔" بس یِہوٚے کَتھ چھِ أسۍ تہِ وَنان۔ أمِس چھُ تکفیٖر گٔے أمِس، مطلب یہِ چھُ کُفریہ عمل کٔرٕنۍ، تکفیٖرِ مطلق تہِ چھُکھ ژٕ کران۔ وۄنۍ ییٚلہِ ژےٚ ووٚن ہے یہِ، ژٕ مہ لگاو أمِس فوراً فتوا، ژٕ کر گۄڈٕ تحقیٖق۔ فتبینوا، تحقیٖق کر گۄڈٕ، ژٕ وٕچھ أمِس کیٛاہ دٔلیٖل چھِ، یہِ کیٛازِ چھُ یہِ کُفُر کران۔ اَسہِ کیٛاہ ووٚن؟ فعلس تہٕ فاعلس منٛز چھِ فرق۔ أسۍ چھِ وَنان کہِ اگر فعل چھِ کُفریہ، ضروٗری چھُنہٕ فاعل آسہِ کٲفِر۔ اَتھ کَرٕ بہٕ تفصیٖل برٛونٛہہ کُن، مگر اَکھ حوالہٕ دِمہٕ بہٕ مٔنٛزۍ۔ تۄہہِ ما باسہِ یہِ چھُ شاید پَننُے وَنان۔ مےٚ چھِ یَتھ منٛز زیادٕ تر دۄن شیخن ہٕنٛدۍ یِم کومنٹ أنۍمٕتۍ۔ شیخ الاسلام ابن تیمیہ، شیخ الاسلام ابن قیم، یہِ شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ۔ کیٛازِ؟ یِم لوٗکھ وٕنکیٚنَس یہِ تکفیٖرس اَتھ نارس بڑکاوان چھِ، تِمن چھُ اَکوے نار۔ ییٚلہِ أسۍ چھِ تکفیٖری، ؤنِو ابن تیمیہس تکفیٖری، ؤنِو شیخ محمد بن عبد الوہابس تکفیٖری۔ أسۍ ہاوو تِمن شیخ محمد بن عبد الوہاب تہٕ شیخ ابن تیمیہ کیٛاہ چھُ۔ مےٚ ووٚن یِمن وٕنۍ، دوٚپمَکھ، تِم چھِ حوالہٕ، واللہ واریاہن گژھِ ہارٹ اٹیک۔ یا لگاین تِم یِمن تہِ ارجاہُک فتوا، نتہٕ گژھٮ۪کھ ہارٹ اٹیک۔ ییٚلہِ نہٕ پوٚرکھُے، پرابلم چھِ یہِ کہِ ییٚلہِ نہٕ پوٚرُے اَسہِ، اَسہِ بوٗز ہُمن نِش، شیخ محمد بن عبد الوہاب چھُ تکفیٖری، اَسہِ دوٚپ پٔزۍ پٲٹھۍ، آ، سُے چھُ، سُہ چھُ وَنان یِمن یِم چھِ کٲفِر، أسۍ تہِ چھِ وَنان، آ، یِم چھِ کٲفِر۔ ییٚلہِ شیخ محمد بن عبد الوہابس تُہۍ پرٛژھِو کہِ ژٕ چھُکھا تکفیٖر کران، تُہۍ ییٚلہِ حوالہٕ بوٗزِو، واللہ گٔژھِو تُہۍ پریشان، حیران۔ مےٚ گٔے اکھ غفلت، درر السنیہ اوس أکِس نفرس اَتہِ اَسہِ، مےٚ روٗد نہٕ یاد، مےٚ آسہِ سۄ منٛگنٲومٕژ، بہٕ ہاوو تۄہہِ ییٚتٮ۪ن۔ البتہ تَمیُک سکین چھُ مےٚ موٗجوٗد، کٲنٛسہِ تہِ آسہِ تَتھ منٛز اِشکال کینٛہہ، بہٕ ہاوٕ تٔمِس تَمیُک سکین تہِ، بلکہِ انشاءاللہ ییٚمہِ ساتہٕ یہِ برٛونٛہہ کُن نیٹس پٮ۪ٹھ یِیہِ، تَتھ آسن حوالہٕ سۭتۍ، سکین سۭتۍ کٔرِتھ انشاءاللہ۔ اَمے چھُس بہٕ وَنان، یِم بہٕ حوالہٕ دِمہٕ، یِم دِمہٕ یِمنٕے دۄن عٲلمَن ہٕنٛدۍ۔ شیخ ابن تیمیہ رحمہ اللہ وَنان، القول قد یکون کفرا، کانٛہہ کَتھ چھُ بعض اوقات کفریہ آسان، فیطلق القول بتکفیر صاحبہ، مطلقاً یی وَننہٕ کہِ اِنسان ییٚمۍ تہِ یہِ کفریہ کٲم کٔر، مثلاً غیر اللہس منٛگُن، سُہ ہسا چھُ کٲفِر۔ مطلقاً چھُ وَنُن تہٕ یہِ چھُ کافر۔ ویقال من قال کذا فهو کافر، وَننہٕ یی کیٛاہ؟ دَپہِ ییٚمۍ تہِ یا شیخ عبد القادر جیلانی شیئا للہ پوٚر، سُہ چھُ کافر۔ یہِ چھُنہٕ أسۍ وَنان، یہِ چھُ فقہ چٮ۪ن کِتابَن منٛز لیکھِتھ۔ یہِ چھُ احناف چٮ۪ن فقہ چٮ۪ن کِتابَن منٛز لیکھِتھ۔ پَگاہ ما لَگایہِ ییٚتہِ کانٛہہ لیبل، دَپہِ ہے أمۍ حظ کوٚر گُستٲخی تہٕ ؤٹِہُن یہِ تہِ۔ اَتھ چھِ الحمدللہ دلائل اَسہِ، یہِ چھُنہٕ تہِ ہوٲیی، تِم چرکارِ چھِنہٕ لگاوان أسۍ۔ ییٚمۍ تہِ یُتھ کلام ووٚن یا ییٚمۍ تہِ کٲنٛسہِ غیر اللہس ناد دیُت، استغاثہ کوٚرُن تٔمِس، مدد مٔنٛجِن تٔمِس، ٹھیٖک چھا؟ دعا کِس صوٗرتس منٛز یِتھ کٲٹھۍ وَنان چھِ أسۍ، أسۍ وَنو، شیخ الاسلام وَنان کہِ فہو کافر، سُہ اِنسان چھُ کافر، ٹھیٖک چھا؟ ولکن الشخص المعین، روٗد وۄنۍ معین شخص، الذی قالہ لا یحکم بکفرہ حتی یقوم علیہ الحجہ۔ دَپان نہ، یُس وۄنۍ وَنیٛاو تۄہہِ بکر، زید، تٔمۍ حظ پوٚر شیٚیہِ نِلہٕ۔ وۄنۍ کیٛاہ حظ چھُکھ أمِس مُتعلِق وَنان؟ دَپان تٔمِس پٮ۪ٹھ لَگہِ نہٕ کُفرُک فتوا کینٛہہ، یوٚتَس تام نہٕ تٔمِس پٮ۪ٹھ حُجت قٲیِم گژھِ۔ ہے، ہُہ ووٚنتھن کٲفِر، یہِ کیٛازِ چھُنہٕ کٲفِر وَنان؟ أسۍ وَنو أمِس تہِ مگر حُجت قٲیِم کرنہٕ پتہٕ۔ ییٚلہِ حُجت قٲیِم کرنہٕ پتہٕ تہِ یی کرِ، تَمہِ پتہٕ چھُ اَسہِ باقٕے مسٲیِل وٕچھِنۍ۔ توٚتَس تام وَنو نہٕ أسۍ أمِس کافِر، کیٛازِ أمۍ سُنٛد دعویٰ چھُ، بہٕ چھُس مُسلمان۔ یِہوٚے چھُ فعلس تہٕ فاعلس منٛز فرق، کہِ فعل چھُ کُفریہ، مگر ضروٗری چھُنہٕ فاعل تہِ کیٛاہ آسہِ کافر۔ کرن وول چھُنہٕ ضروٗری۔ مُمکِن کٲنٛسہِ اوس موانع تکفیٖر منٛز، یِم أسۍ برونٛہہ کُن پرو، کانٛہہ مانع رُکاوٹ ٲس تٔمِس کانٛہہ، کٲنٛسہِ اوس مجبوٗر کوٚرمُت۔ تۄہہِ وٕچھوٕ ویٖڈیو، یہِ چھُ وَنان، مثلاً کٲنٛسہِ بُتہٕ سُنٛد ناو ہٮ۪وان، ٹھیٖک چھا؟ ہے، یہِ کٲفِر، یہِ بُتہٕ سُنٛد ناو ہٮ۪وان اَتھ پٮ۪ٹھ، یہِ بُتہٕ سٕنٛدۍ تعریٖف کران اَتھ پٮ۪ٹھ۔ تۄہہِ چھو نہٕ پتہ، یہِ چھُ کیمراہَس منٛز یُتُے یوت، أمِس چھُ پٔتۍ کِنۍ شرٛاکھ لٲگِتھ۔ یہِ کیٛاہ وَنہِ؟ أمِس تہِ وَنوَے یہِ چھُ۔ عمل کیٛاہ چھُ؟ مگر کرن وول ما چھُ وۄنۍ کٲفِر؟ یِم چھِ موانع منٛز، تِم یِن تفصیٖلن تۄہہِ برونٛہہ کُن۔ شیٚیِم ضابطہ، لا ينبغي أن يصدر الحكم بالكفر إلا من عالم بشروط التكفير وانتفاء الموانع۔ ییٚلہِ تہِ کانٛہہ کُفرُک حُکُم لگایہِ، فتوا لگایہِ، لازم چھُ تٔمِس پٮ۪ٹھ کہِ ییٚلہِ سُہ حُکُم لگایہِ، سُہ گژھِ آسُن عالم شروٗط التکفیٖرُک تہِ، بیٚیہِ موانع یِم زَن آسن، تِم گژھن تَمہِ نِش دوٗر آسٕنۍ گٔمٕتۍ۔ شروٗط التکفیٖر گژھن لبنہٕ یِنۍ، موانع گژھن آسٕنۍ ختم گٔمٕتۍ۔ کیٛاہ چھِ زٕ چیٖز؟ شروٗط التکفیٖر۔ تکفیٖرٕکۍ یِم شرٲیِط چھِ، تِم گژھن سٲری موٗجوٗد آسٕنۍ۔ اگر اکھ شرط تہِ پھُٹ، تکفیٖر گژھِ نہٕ۔ موانع گژھن سٲری ختم آسٕنۍ گٔمٕتۍ۔ موانع گٔے مانعُک رُکاوٹ، یعنی مانعُک جمع موانع، یعنی رُکاوٹ۔ کٕہٕنۍ رُکاوٹ گژھِ نہٕ یِمو موانعو منٛز موٗجوٗد آسٕنۍ۔ اگر اکھ مانع تہِ اوس، تکفیٖر گژھِ نہٕ کِہیٖنۍ۔ وۄنۍ چھُ اَسہِ نِش یِمے زٕ چیٖز، شروٗط تہٕ مانع۔ شروٗطن منٛز چھُ گۄڈٕنیُک شرط یہِ کہِ ثبوت أن هذا القول أو الفعل أو الترك كفر بالكتاب والسنة۔ چاہے یہِ کانٛہہ کلام چھُ یا کانٛہہ عمل چھُ یا کانٛہہ چیٖز أمۍ ترٛٲیِتھ چھُ ژھُنمُت، اَتھ گژھِ ثبوٗت آسُن قرآن و حدیث سۭتۍ کہِ یہِ چھُ کُفر۔ یۄس یہِ عمل أمۍ کٔر، اَتھ گژھِ ثبوٗت آسُن قرآن و حدیث سۭتۍ یہِ چھُ کُفر، نتہٕ آسی نہٕ یہِ کُفر، یہِ لگایہِ فتوا۔ مثال، فوٹو کھوٚت فیس بُکس پٮ۪ٹھ، اَکِن چھُ مُفتی صٲب، بیٚیِن چھُ کانٛہہ صحابہن ہُنٛد دُشمن۔ لگوو یِمو فتوا کہِ یِمے چھِ یی۔ یہِ چھا کُفر؟ اگر یہِ چھُ کُفر تہٕ نبی کریم صلی اللہ علیہ وسلمس ترٛایہِ نہٕ یِم یَلہٕ، نعوذ باللہ۔ ییٚمۍ صلح حدیبیہ کوٚر، کٕمن سۭتۍ گوٚو صلح حدیبیہ؟ مشرکینن سۭتۍ گوٚو نا؟ شرائط کِم، یعنی تِم مسائل کیٛاہ آیہِ ڈسکس کرنہٕ تتٮ۪ن؟ مسائل چھِ ییٖتۍ سخت کہِ صحابہ آیہِ جذباتن، ہتہٕ حظ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کیٛازِ جُکو؟ اَسہِ دِیِو اجازت، أسۍ مۄکلاوو آز معاملہٕ۔ نبی کریم صلی اللہ علیہ وسلم دوٚپُکھ، نہ، اَسہِ چھِ یِمن سۭتۍ شرٲیِط طے کرٕنۍ۔ شرط ٲسۍ ییٖتۍ سخت کہِ اگر مکہٕ پٮ۪ٹھ کانٛہہ مدینہ گوٚو مُسلمان بٔنِتھ، سُہ چھُو تۄہہِ واپس دیُن اَسہِ، پتہٕ یہِ تٔمِس سۭتۍ کرو أسۍ۔ تہٕ شرط اوس یُتھ سخت کہِ اگر مدینہٕ پٮ۪ٹھ مکہٕ آو کانٛہہ ژٔلِتھ، سُہ دِمہون نہٕ واپس۔ یِتھۍ سخت مسٲیِل چھِ۔ نبی کریم صلی اللہ علیہ وسلم دوٚپُکھ، کٔرِو ایگریمنٹ۔ ییٚلہِ نہٕ یہِ چیٖز غلط چھُ، ییٚلہِ نہٕ یہِ چیٖز کُفر چھُ، یپٲرۍ اگر کٲنٛسہِ سۭتۍ کُنہِ وجہس پٮ۪ٹھ کانٛہہ مفاہمت گژھان چھِ، صحابہ کرامن ہٕنٛز عصمت چھِ یِوان پامال کرنہٕ سرِ عام، تِمن متعلق چھُ بُرٕ بل یِوان وننہٕ سرِ عام، اتھ پٮ۪ٹھ چھُ گژھان میٖٹِنٛگ، سمجھوتہٕ۔ کہِ یہِ کٔرِو بنٛد، یِتھ مہٕ دِیِو اجازت۔ اتھ منٛز چھُ شرط گژھان طے یہِ کہِ أکِس بیٚیہِ سٕنٛدٮ۪ن مقدساتن کرو حفاظت۔ اتھ چھُ یورٕ جٲہِل وۄتھان دپان یہِ چھُ کُفر، یِمو کیازِ کٔر یِمن سۭتۍ میٖٹِنٛگ؟ گۄڈٕنیُک شرط چھُ اتھ منٛز کہِ یۄس یہِ عمل آسہِ، یہِ گژھِ قرآن حدیث سۭتۍ ثٲبت آسٕنۍ کہِ یہِ چھُ کُفر۔ مگر کُس کُفر؟ کُفرِ اکبر۔ یہِ گژھِ کُفرِ اکبر ثٲبت آسُن، نتہٕ آسہِ کُفرِ اصغر، تتھ پٮ۪ٹھ چھُنہٕ کُفرُک فتوا لگان۔ شرکِ اصغرس پٮ۪ٹھ چھا لگان شرکُک فتوا؟ ما چھُ لگان؟ کٲنٛسہِ ہیوٚو غیر اللہ سُنٛد قسم، تُہۍ دٔپِو تٔمِس یہِ گوٚو مُشرِک؟ نہ، شرکِ اصغر کوٚرُن، مگر دایرے اسلام منٛز درٛاو نہٕ نٮ۪بر۔ یِتھے کٲٹھۍ چھُ ییٚلہِ یہِ ثٲبت گژھِ کُفرِ اکبر، ادٕ چھُ مسلہٕ برونٛٹھ پکناوُن۔ وۄنۍ اگر نہٕ یہِ ثٲبتٕے گوٚو، معاملہٕ چھُ أتی ٹھنٛڈ گژھان۔ مےٚ ووٚن، اگر اکھ شرط تہِ پھٕٹہِ، کتھ پکہِ نہٕ برونٛٹھ۔ دوٚیِم چیٖز، ثبوت قیامہ بالمکلف۔ ییٚمِس پٮ۪ٹھ یہِ فتوا لگاوو، اتھ گژھِ ثبوت آسُن کہِ یہِ چھُ امیُک مکلف۔ وُنہِ چھُ کانٛہہ پاگل، أمۍ کوٚر کانٛہہ کُفریہ عمل، کانٛہہ پاگل چھُ، أمِس پٮ۪ٹھ لگاوو کُفرُک فتوا، یہِ نَے چھُنہٕ مکلفٕے۔ کٲنٛسہِ شُرۍ کٔر کانٛہہ کُفریہ عمل، أمۍ تُل کینٛہہ نیاز تہٕ ترٛووُن کُنہِ جایہِ قبرِ پٮ۪ٹھ، تُہۍ دٔپِو یہِ چھُ مُشرِک، یہِ چھُنہٕ، یہِ کٕہٕنٛز عمل چھِ؟ ہُمن خارجین ہٕنٛز، یِمو شِکمہٕ منٛز بچہٕ کوٚڑ تہٕ پتہٕ کوٚرُکھ ذبح۔ دوٚپُکھ، یہِ تہِ چھُ مُشرِک، نعوذ باللہ۔ کیٛازِ؟ یہِ چھُ مُشرِک سُنٛد، کافر سُنٛد، نعوذ باللہ، کافر سُنٛد، مُرتد سُنٛد نیٚچوٗ۔ بلکہِ یہِ گژھِ ثابت گژھُن، أمِس پٮ۪ٹھ لگہِ یہِ فتوا، یہِ چھُ مُکلف اَمہِ چیٖزُک۔ کانٛہہ اِنسان چھُ، یہِ چھُ نیٚنٛدرِ منٛز، نیٚنٛدرِ منٛز چھُ یہِ، نعوذ باللہ، اسلامس لیٚکھٕ ژاران، أمِس پٮ۪ٹھ لگاووا فتوا؟ نہ۔ کیٛازِ؟ نبی کریم صلی اللہ علیہ وسلم فرموو، "رفع القلم عن ثلاث"، ترٛٮ۪ن شخصن پٮ۪ٹھ آو قلم تھوٚد تُلنہٕ۔ کُس قلم؟ ییٚمہِ سۭتۍ تِمن گۄناہ یی ہا لیکھنہٕ، سُہ آو تھوٚدُے تُلنہٕ۔ "عن النائم حتى يستيقظ"، تٔمِس شۄنٛگن وٲلِس پٮ۪ٹھ یوٚتَس تام نہٕ سُہ بیدار، یُس نیٚنٛدرِ منٛز آسہِ، یوٚتام نہٕ سُہ بیدار گژھِ، توٚتام ہٮ۪کو نہٕ تٔمِس پٮ۪ٹھ فتوا لگٲیِتھ أسۍ کِہیٖنۍ۔ تٔمِس پٮ۪ٹھ چھُنہٕ قلمٕے پکان۔ دوٚیِم فرمووُکھ، "وعن الصبي حتى يحتلم"، تٔمِس بچس پٮ۪ٹھ یوٚتَس تام نہٕ سُہ بالغ سپدِ۔ "وعن المجنون"، بیٚیہِ تٔمِس پاگل اِنسانس پٮ۪ٹھ، "حتى يعقل"، یوٚتَس تام نہٕ تٔمِس عقل یی۔ گوٚو، گۄڈٕ وٕچھو أسۍ، اگر أمِس اِنسانس پٮ۪ٹھ یہِ فتوا أسۍ لگاوو، گۄڈٕ وٕچھو یہِ چھا اَمیُک مُکلف کِنہٕ أمِس لگہِ یہِ فتوا کِنہٕ نہٕ۔ ترٛیٚیِم چیٖز چھُ بلوغ الحجہ، أمِس نِش گژھِ دلیٖل وٲژمٕژ آسٕنۍ، نتہٕ آسہِ نہٕ أمِس دلیٖلٕے زانٛہہ وٲژمٕژ۔ مگر یعنی دوٚیمٮ۪ن لفظن وَنو، أمِس گژھِ دیٖن ووتمُت آسُن۔ کُس دیٖن؟ کامل تہٕ صحیح صوٗرتس منٛز گژھِ أمِس دیٖن ووتمُت آسُن۔ اگر أمِس ناقص صوٗرتس منٛز، محرف صوٗرتس منٛز دیٖن ووت، یہِ چھُ نہ واتنس برابر، بلکہِ نہ واتنہٕ کھۄتہٕ خطرناک چھُ یہِ۔ ہُمہِ سۭتۍ روزِ ہا أمِس جہل، جہلِ بسیط، ییٚمہِ سۭتۍ روزِ أمِس جہلِ مرکب۔ ہُمِس اوس سمجھاونُے یوت، اسلام چھُ یِتھ کٲٹھۍ یہِ سمجھا، مگر یہِ اکھ چھُنہٕ وۄنۍ مانن وول، کیازِ أمِس نِش چھُ ووتمُت، أمِس چھُ 700 ؤری برونٛٹھ دیٖن ووتمُت۔ آز آو یَتھ ژٕ، دوٚپہس، ہے، ژٕ چھُکھ شرک کران۔ یہِ مانہِ؟ یہِ چھُنہ سونٛچِنۍ لایق کتھ۔ ژٕ دوٚپُن، أمۍ نے مونُے، أمِس پٮ۪ٹھ گٔے حُجت قٲیِم۔ یہِ کتہِ گٔے حُجت قٲیِم گژھان؟ یوٚتَس تام نہٕ أمۍ سٕنٛدۍ شُبہات دوٗر گژھن۔ أمِس چھُ مولوی ونان، دپان چھُس، غیر اللہس منٛگنس پٮ۪ٹھ دِمے قرآن منٛز 10 دٔلیٖل۔ ژٕ کیٛاہ وَنہِ؟ دَپٮ۪س، ہے، یہِ چھُ شرک۔ ہۄے دَپان، قرآن منٛز دِمَس 10 دٔلیٖل۔ یہِ گژھِ نا پریشان؟ أمۍ چھُ 50، 60، 70 ؤرین بوٗزمُت یِہوٚے واز۔ آز آوُس نوجوان، یُس 8 بجہِ صُبحن نیٚنٛدرِ وۄتھان، پتہٕ چھُس دَپان، ہے، ژٕ چھُکھ مُشرِک۔ ہُہ پانہٕ تہجد پران، یہِ مانہِ أمۍ سُنٛد؟ سونٛچِنۍ لایق چھِ کتھ۔ أمِس گژھِ دٔلیٖل وٲژمٕژ آسٕنۍ واضح لفظن منٛز، پیور کوالٹی منٛز۔ اگر أمِس یہِ خلط ملط کٔرِتھ ٲس وٲژمٕژ، تتھ صوٗرتس منٛز چلہِ نہٕ یہِ کتھ برونٛٹھ، أمِس چھُ تیٚلہِ اتٮ۪ن چھُ ٹھہرُن، اتھ چھُ گۄڈٕ مسلہٕ حل کرُن۔ اللہ تعالیٰ چھُ فرماوان سورہ اسراء اندر، "وما كنا معذبين حتى نبعث رسولا"۔ أسۍ چھِنہٕ کُنہِ قومس سزا دِوان توٚتام، یوٚتس تام نہٕ تِمن کُن رسول سوزون۔ یِمن چھِ ونان اصحاب الفترہ۔ اصحاب الفترہ گٔے عیسیٰ علیہ السلام سٕنٛدِ رفع الی السماء پٮ۪ٹھٕ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس بعثتس تام قریباً 625 ؤری یا 600 ؤری چھِ یِم سمان۔ اتھ درمیان چھُنہٕ کٕہٕنۍ پیغمبر آمُت، نہ چھِ کانٛہہ دعوت ٲسمٕژ پیور حالتس منٛز۔ کیازِ سینٹ پالن ٲس محض 70 ؤرین منٛزٕے عیسٲیت مسخ کٔرمٕژ۔ تتہِ پٮ۪ٹھ اوس نہٕ کٕہٕنۍ، نہ اوس کانٛہہ داعی کینٛہہ۔ وۄنۍ یِم جنریشنہٕ اتھ منٛز گُزرے، تِمن ما اوس دعوتٕے؟ تِمن چھِ ونان فترہ گوٚو یہِ پیریڈ، یُس یہِ ٹایم چھُ اورٕ یورٕ اتھ 500 یا 600 ؤری۔ یِمن آو وننہٕ، یِم چھِ اصحاب الفترہ، یِمن سۭتۍ کیٛاہ کرِ معاملہٕ، کِتھ کٲٹھۍ کرِ اللہ تعالیٰ معاملہٕ، یِمن ترٛایہِ کانٛہہ آزمٲیش تتہِ، یُس پتہٕ تمہِ آزمٲیشہِ منٛز نیرِ محشرس منٛز تہٕ ترٛاینکھ جنتس، یُس نہٕ نیرِ تہٕ تٔمِس ترٛاین جہنم۔ یِتھے کٲٹھۍ چھُ قیامتس تام تِم قبائل، تِم لوٗکھ یِمن تام نہٕ دعوتٕے وٲژ۔ مثلاً، یِم کینٛہہ ٹرائبز چھِ، یِم زن وُنہِ چھِ واریاہن جاین، جنگلاتن منٛز چھِ، باقین جاین چھِ، یِم نہٕ وُنہِ ڈسکور چھِ گٔمٕتۍ یا یِمن تام نہٕ وُنہِ رسٲیی چھِ، تِم چھِ امہِ نِش بالکل، تِمن چھنہٕ پتہٕے امہِ چیٖز۔ یا کانٛہہ انسان چھُ زوٚڑ، أمۍ بوٗزٕے نہٕ دعوت، چھُنہ؟ زوٚڑ ما چھُ ہٮ۪کان کِہیٖنۍ، أمِس ما چھُ پتہٕے اسلام کیٛاہ چھُ؟ یہِ چھُ وٕچھان اَسہِ نٮ۪ماز پران، باقٕے، أمِس چھِ پتہ یہِ کیٛاہ چھُ۔ یِم چھِ اصحاب الفترہ ہس اندر یِوان۔ یِہُنٛد حُکُم چھُ الگ۔ اس لیے اتھ منٛز یی وٕچھنہٕ گۄڈٕ کہِ أمِس چھا حُجت گٔمٕژ قٲیِم کِنہٕ نہٕ، أمِس چھا دلیٖل وٲژمٕژ کِنہٕ نہٕ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، "والذی نفس محمد بیدہ"، قسم چھُم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس اتھس منٛز محمد صلی اللہ علیہ وسلمن ہُنٛد جان چھُ، "لا يسمع بی احد من هذه الامة لا یہودی ولا نصرانی"، یُس تہِ کانٛہہ یہوٗدی نصرٲنی ییٚمہِ اُمت منٛز میٲنۍ دعوت چھُ بوزان، میٲنۍ کتھ چھُ بوزان، یعنی میٲنۍ دعوت وٲژٕس، ثم یموت، پتہٕ موٗد یتھ حالس منٛز، ولم یؤمن بالذی ارسلت بہ، پتہٕ اوسُن نہٕ تتھ پٮ۪ٹھ ایمان اوٚنمُت کینٛہہ، یُس زن بہٕ ہٮ۪تھ آس، میٲنِس دیٖنس پٮ۪ٹھ اوسُن نہٕ ایمان اوٚنمُت، مےٚ بوزنہٕ باوجوٗد، میٲنۍ دعوت واتنہٕ باوجوٗد اوٚنُن نہٕ اسلام، فرمووُکھ، کان من اصحاب النار، سُہ چھُ جہنمی۔ امیُک مفہوم مخالف کیٛاہ چھُ؟ یہِ کہِ ییٚمۍ انسانن نہٕ وۄنۍ بوٗزٕے میٲنۍ کتھ، ظٲہِر کتھا سُہ انہِ نہٕ ایمان تہِ، سُہ چھُنہٕ تیٚلہِ اصحابِ نارو منٛز، تٔمِس پٮ۪ٹھ کیٛاہ کرِ اللہ تعالیٰ، سُہ چھُ الگ معاملہٕ۔ گوٚو، لازم چھُ اتھ منٛز یی وٕچھنہٕ کہِ أمِس چھا دلیٖل وٲژمٕژ کِنہٕ نہ۔ ژوٗرِم شرط چھُ اتھ منٛز انتفاء الموانع التکفیر فی حقہ۔ أمۍ سٕنٛدِس حقس منٛز گژھن سٲری تکفیرٕکۍ موانع ختم آسٕنۍ گٔمٕتۍ۔ تِم موانع چھِ جہل، أمِس گژھِ نہٕ جہالت آسٕنۍ کینٛہہ۔ سُہ گوٚو خطا، أمِس گژھِ نہٕ یہِ الغٲفن آسُن گوٚمُت کینٛہہ۔ سُہ گوٚو اکراہ، یہِ گژھِ نہٕ مجبوٗر آسُن آمُت کرنہٕ کینٛہہ۔ سُہ گٔے تاویٖل، یہِ گژھِ نہٕ کُنہِ آیتہِ بدل معنی آسُن کڑان۔ ژور چیٖز چھِ۔ نمبر 1، جہل۔ اگر یِم ژور، اچھا، وۄنۍ رُکو أسۍ گۄڈٕ، پتہٕ کرو یہِ تفصیٖل بیان۔ اگر شرٲیِط تہِ لبنہٕ آیہِ اور موانعو منٛز چھُنہٕ کٕہٕنۍ چیٖز موٗجوٗد وۄنۍ، اہل السنہ والجماعہ چھِ ونان کہِ أمِس پٮ۪ٹھ ہٮ۪کو أسۍ تکفیٖر کٔرِتھ۔ مگر یہِ کُس ژھانٛڈِ؟ شرائط کُس ژھانٛڈِ؟ موانع کُس ژھانٛڈِ؟ ییٚمِس امیُک علم آسہِ، یُس امیُک ماہر آسہِ، سُہ وٕچھِ أمِس منٛز یِم چیٖز چھا موٗجوٗد یا یِم چھِنہٕ موٗجوٗد۔ ادٕ کرِ سُہ تٔمِس پٮ۪ٹھ تکفیٖرِ معین۔ سمجھ چھا یِوان؟ وۄنۍ ما چھُ اہل السنہ والجماعہ تکفیٖرِ معینس تہِ انکار کران؟ مگر کیٛاہ چھِ ونان؟ تکفیٖرِ مطلق کٔروٕ تۄہہِ، تکفیٖرِ معینس منٛز تھٲیِو اعتدال گۄڈٕ، رُکِو، أچھ ٹُوِتھ مہٕ کٔرِو۔ اہل السنہ نہ چھِ خوارجن ہٕنٛدۍ پٲٹھۍ أچھ ٹُوِتھ تکفیٖر کران، نہ چھِ مرجئن ہٕنٛدۍ پٲٹھۍ أچھ ٹُوان تکفیٖرس منٛز، بلکہِ یِم چھِ شرائط تہٕ موانع تہٕ ضوابط بُتھِ تھاوان، تِمو مُطابق چھِ یہِ تکفیٖر کران۔ وۄنۍ وٕچھِو موانع تکفیٖر کیٛاہ چھُ، تہٕ یہِ چھُ بڑٕ دلچسپ بحث یہِ اکھ۔ موانع تکفیٖرس منٛز کیٛاہ ووٚن اَسہِ گۄڈٕنیتھ؟ جہل۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ چھُ الاستغاثہ اندر فرماوان، الاستغاثہ چھِ أمۍ سٕنٛز زبردست اکھ کتاب، 410 پیجس پٮ۪ٹھ چھِ ونان، ونان، یہِ کینٛژھا تہِ اَسہِ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدیو تعلیٖماتو منٛز واضح لفظن منٛز سمجھ چھُ آمُت، سُہ چھُ یہِ کہِ تِمو چھُنہٕ اُمت خٲطرٕ یہِ جٲیز ٹھہرومُت کینٛہہ کہِ کانٛہہ انسان کیٛاہ کرِ دعا مردن خٲطرٕ، یعنی مردن کیٛاہ منگہِ، چاہے تِم انبیاء چھِ یا صالحین چھِ یا یِمو ورٲے بدل کانٛہہ چھُ، چاہے تِم استغاثہ کِس طریٖقس پٮ۪ٹھ تِمن منگہِ نہ۔ استغاثہ گوٚو فریاد کرٕنۍ، میانہِ فلٲنۍ صٲبہ، مےٚ بچاو، مےٚ کر یٲری۔ یا تِم استعاذہ کِس صوٗرتس منٛز کرِ نہ، یعنی دٔپِس، ہے فلٲنۍ صٲبہ، مےٚ دِ پناہ، مےٚ بچاو تہٕ وٕنکیٚنس۔ اتھ صوٗرتس منٛز یا امہِ طریٖقٕکۍ کانٛہہ طریٖقہٕ کرِ اختیار، پتہٕ لاگہِ سُہ میتن مردن دعا کرُن۔ ونان، امہِ چیٖزُک چھُنہٕ اجازت دیُتمُت اسہِ نبی کریم صلی اللہ علیہ وسلم، بلکہِ تِمو چھُ منع کوٚرمُت یِمو چیٖزو نِش۔ حتیٰ کہ فرماوان، وَأَنَّ ذَلِكَ مِنَ الشِّرْكِ الَّذِي حَرَّمَهُ اللَّهُ وَرَسُولُهُ۔ یِم چیٖز چھِ أسۍ وٕچھان، شریعت اسلامیس منٛز چھِ یِم حرام، شرک، یِم حرام چھِ کٔرمٕتۍ اللہ تعالیٰ ہن تہٕ تٔمۍ سٕنٛدۍ رسوٗلن۔ یِم چھِ شرکیہ کامہِ۔ مگر سۭتی وَنان، لكن لغلبة الجهل وقلة العلم بآثار الرسالة في كثير من المتأخرين۔ مگر دپان، جہالتُک غلبہٕ، یعنی زیادتی آسٕنۍ، جہالت طاقتس منٛز آسُن، تہٕ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن آثارن ہُنٛد کم علم آسُن۔ واریاہن جاین یہِ لبنہٕ چھُ یِوان متأخرینن منٛز، متقدمینن منٛز اوس نہٕ یہِ چیٖز۔ ابتداہس منٛز اوس نا اسلام غٲلب، علم اوس غٲلب، جہالت ٲس کمزور۔ مگر دپان متأخرینن منٛز چھِ أسۍ وٕچھان جہالت چھِ غٲلب، نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن آثارن ہُنٛد علم چھُ واریاہ کم لبنہٕ یِوان۔ ونان، لم يمكن تكفيرهم بذلك حتى يتبين لهم ما جاء به الرسول مما يخالفه۔ دپان چھُنہٕ ممکن کہ اتھ صورتس منٛز کرو أسۍ تکفیر یوٚتس تام نہٕ تِمن واضح یی کرنہٕ کہ کیٛاہ ہٮ۪تھ چھُ آمُت نبی کریم صلی اللہ علیہ وسلم، ییٚمِچ تُہۍ مخالفت کران چھِو۔ دوٚیمٮ۪ن لفظن منٛز، توٚتام چھُنہٕ ممکن تِمن تکفیر کرٕنۍ یوٚتام نہٕ تِمن کتھ واضح یی کرنہٕ۔ کیازِ جہالتُک چھُ غلبہٕ زیادٕ اور علمُک چھُ واریاہ کم، یعنی نبی کریم صلی اللہ علیہ وسلم ہٕنٛدۍ آثارن ہُنٛد علم چھُ واریاہ کم لبنہٕ یِوان۔ اس لیے اتھ پٮ۪ٹھ چھُنہٕ ممکن کہ أسۍ کیٛاہ کرو تِمن ڈائریکٹ تکفیر۔ یِتھے کٔنۍ چھُ شیخ محمد بن عبد الوہاب رحمہ اللہ ونان الدرر السنیہس اندر، جلد 1، صفحہ 104۔ اتٮ۪ن ییٚلہِ تُہۍ تفصیٖل پٔرِو نا زیٖٹھ، بہٕ کرٕ مختصر، بہٕ ونہٕ تۄہہِ خلاصہٕ یوت۔ یِمن چھُ یِوان وننہٕ کہِ تُہۍ حض چھِو مُسلمانن ہٕنٛز تکفیٖر کران۔ امہِ کِس جوابس منٛز چھُ شیخ رحمہ اللہ یِمن ونان، ونان چھُکھ، إذا كنا لا نكفر من عبد الصنم الذي على عبد القادر والصنم الذي على قبر أحمد البدوي۔ دپان چھُ، ییٚلہِ نہٕ أسۍ تٔمِس انسانس چھِ تکفیٖر کران یُس تتھ بُتس چھِ عبادت کران، یُس شیخ عبدالقادر جیلانی سٕنٛز قبرِ پٮ۪ٹھ چھُ، یا احمد البدوی المصری سٕنٛدِ قبرِ پٮ۪ٹھ چھُ۔ کانٛہہ انسان چھُ، سُہ چھُ تِمن بُتن ہٕنٛز عبادت کران یِم تِمن قبرن پٮ۪ٹھ تھٲمٕتۍ چھِکھ۔ ییٚلہِ نہٕ أسۍ تٔمِس عبادت کرن وٲلۍ سٕنٛز تکفیٖر چھِ کران، وأمثالها، امہِ قٕسمہٕ کٮ۪ن لوٗکن ہٕنٛز تکفیٖر چھِ کران، لأجل جهلهم، امہِ موٗجوٗب کہِ تِمن چھِ جہالت یہِ چیٖز کرناوان، یہِ چھُ جہل کہِ وجہ تِم کران۔ وعدم من ينبههم، بیٚیہِ امہِ موٗجوٗب کہِ یِمن چھُنہٕ کانٛہہ ہیٚچھناون وول اتہِ۔ فكيف نكفر من لم يشرك بالله، أسۍ کتہِ کرو تٔمِس انسان سٕنٛز تکفیٖر یُس نہٕ اللہ تعالیٰ سۭتۍ شرکٕے کران چھُ؟ سمجھ چھا یِوان کینٛہہ؟ بیٚیہِ یِوان۔ شیخ محمد بن عبد الوہاب رحمہ اللہ چھُ ونان، أسۍ نہ چھِنہٕ تِمن قبر پرستن ہٕنٛز تکفیٖر کران یِم تِمن قبرن پٮ۪ٹھ تھٲوِتھ بُتن ہٕنٛز عبادت کران چھِ۔ أسۍ کروا تِمن مُسلمانن ہٕنٛز تکفیٖر یِم نہٕ زانٛہہ کُفرٕے چھِ کران، شرکٕے چھِ کران؟ کیٛاہ آوُ سمجھ؟ تۄہہِ آو سمجھ؟ یہِ کُس چھُ؟ شیخ محمد بن عبد الوہاب رحمہ اللہ۔ کِتاب چھِ الدرر السنیہ، 16 جلدن منٛز چھِ کِتاب، گۄڈٕنِکسٕے جلدس منٛز صفحہ نمبر 104 چھُ۔ اس لیے یہِ ونُن کہِ ہے، یِمے چھِ واضح شرک کران، تُہۍ کیازِ چھِو نہٕ ونان فلٲنۍ جماعتس مُشرک، تُہۍ کیازِ چھِو نہٕ فلٲنۍ شخصس ونان مُشرک؟ اکھ گوٚو مطلقاً ونُن مُشرک، اسہِ نزدیٖک چھُ یُس تہِ قبر پرست چھُ، سُہ چھُ مُشرک، اتھ منٛز چھُنہٕ شک۔ مگر ییٚلہِ وننہٕ یی الف بے جیم تہِ حض چھُ، تٔمِس کیٛاہ حض چھُ یہِ حُکم؟ أسۍ چھِ تکفیٖرِ معین چھُ، رُکِو۔ سمجھ آوا؟ یہِ چھُ تکفیٖرِ معینُک مسلہٕ، یُس زن سنجیدٕ چھُ، یتھ منٛز ونان چھُ گۄڈٕ ٹھٔہرِو، ہنا کٔرِو قرار، گۄڈٕ کٔرِو غور کیٛاہ چھُ۔ گوٚو جہالتُک یُس مسلہٕ چھُ، یہِ چھُ اکھ بوٚڑ مسلہٕ۔ بیٚیہِ ییٚلہِ وۄنۍ جہلٕے یوت نہٕ، جہلِ مرکب آسہِ۔ بعض اہلِ علم وٕچھِو تُہۍ، تِم چھِ لیکھان کہِ یہِ تہِ کرٕ بہٕ ییٚتٮ۪ن دوٗر گۄڈَے، تۄہہِ ما وۄتھِ سوال، عقیٖدس منٛز چھُنہٕ عذر بالجہل چلان۔ چھُنا بوٗزمُت؟ یہِ چھُ شیخ محمد بن عبدالوہاب رحمہ اللہ تہِ لیٖچھمٕژ یہِ کتھ، کشف الشبہاتس اندر تہِ اور مسائل کتاب التوحیدس اندر تہِ۔ وۄنۍ کیٛاہ کرو اتھ؟ مگر تِم چھِ یپٲرۍ پانہٕ ونان کہِ یِم انسان چھِ جہالت کِس بُنیادس پٮ۪ٹھ یہِ کران، أسۍ چھِنہٕ یِہنٛز تکفیٖر کران۔ یِمن چھُنہٕ کانٛہہ سیوٚد سمجھاون وول، امہِ موٗجوٗب چھِنہٕ یِہنٛز تکفیٖر کران۔ اتھ ہٮ۪کو تطبیٖق دِتھ أسۍ یِتھ کٲٹھۍ، جہلس چھِ زٕ قٕسم۔ یِتھ کٲٹھۍ ابن عثیمین رحمہ اللہ چھُ فرماوان کہِ یتھ علاقس منٛز دعوت واضح آسہِ، تتہِ چلہِ نہٕ عذر بالجہل، ییٚتہِ دعوت واضح آسہِ۔ مگر ییٚتہِ جہل آسہِ، جہلِ مرکب کِس صوٗرتس منٛز، تتہِ کیٛاہ بنہِ؟ اکھ گوٚو جہلِ بسیٖط، بیٛاکھ گوٚو، یہِ ونو تۄہہِ، یہِ کیٛاہ چھُ؟ اَسہِ نہ حظ پَیی یہِ کیٛاہ چھُ۔ بہٕ وَنو، یہِ گوٚو کَپ۔ تۄہہِ چھو نہٕ پَیی یہِ کیٛاہ چھُ، یہِ گوٚو جہلِ بسیٖط۔ بہٕ وَنو، یہِ چھُ کَپ، مۄکلیو مسلہٕ۔ یہِ چھُ لَگان ترٛیش چٮ۪نَس، چاے چٮ۪نَس، مۄکلیو۔ وۄنۍ وَنہٕ بہٕ کٲنٛسہِ، یہِ کیٛاہ حظ؟ یہِ دَپہِ، یہِ چھُ موبایل۔ ووٚتھ نہ نیاے؟ گوٚو نا مسلہٕ کھڑا؟ وۄنۍ چھُ مےٚ أمِس وَنُن گۄڈٕنٮ۪تھ، موبایل چھُ کیٛاہ آسان؟ گوٚو تَتھ اَکھ محنت۔ پَتہٕ چھُ أمِس سَمجھاوُن کہِ یہِ نہ حظ چھُنہٕ وۄنۍ موبایل، تَمہِ یعنی کامہِ حظ چھِ بدل آسان، ییٚمِچ کٲم چھِ بدل آسان۔ اَتھ چھُ ڈبل محنت لَگان، اَتھ چھُ وَنان جہلِ مرکب۔ کُنہِ علاقَس منٛز چھُنہٕ اِسلامٕے، تور ییٚلہِ تُہۍ دعوت دِنہِ گٔژھِو، تَتہِ چھُنہٕ مُشکِل دعوت دِنۍ۔ مےٚ ووٚن تۄہہِ، ییٚتہِ 700 ؤرِیَن اوس اَکھ سسٹما چلان، اَکھ اِسلاما پَکان یِتھَے کٲٹھۍ۔ تۄہہِ درٛایوٕ اچانک تہٕ لوگوٕ وَنُن، ہے، یہِ چھُ ہُتھ کٲٹھۍ تہٕ یہِ چھُ یِتھ کٲٹھۍ، ہُہ چیٖز چھُ صحیح، یہِ چھُ غلط۔ اَتہِ چھُ جہلِ مرکب۔ تُہنٛدِ اَمہِ وَننہٕ سۭتۍ یوت گژھِ نہٕ سورُے چینج۔ یہِ حُجت گژھِ نہٕ یِتھ کٲٹھۍ قٲیِم کینٛہہ۔ یِمن یِم شکوک و شبہات چھِ، یوٚتَس تام نہٕ یِم نیرن، توٚتَس تام گژھِ نہٕ حُجت قٲیِم۔ یِمن یِم دلائل قرآن حدیث سۭتۍ چھِ دِنہٕ آمٕتۍ، تِمن کیٛاہ بنہِ؟ یہِ ما چھِ سہل کتھ؟ یوٗتاہ تۄہہِ چھُو مضبوٗط پننہِ جایہِ عقیٖدٕ، تِتھَے کٲٹھۍ چھُ ہُمن تہِ مضبوٗط پننہِ جایہِ عقیٖدٕ۔ ییٚلہِ نہٕ تُہۍ ترٛاونہٕ خٲطرٕ تیار چھِو، تِم کتہِ ترٛاون؟ تۄہہِ چھا سمجھ یِوان؟ یِتھ کٲٹھۍ أسۍ پانہٕ چھِنہ وٕچھان مضبوٗط، اگر مےٚ خبر کیٛاہ کرن، بہٕ نہ ترٛاوُن۔ یِتھَے کٲٹھۍ گژھِ سمجھُن کہِ بیٛاکھ یُس چھُ، سُہ چھُنہٕ دُنیٲوی مطلب خٲطرٕ یہِ چیٖز کران، تٔمِس تہِ چھُ عقیٖدت۔ أسۍ چھِنہٕ وۄتھان سہل سہل فجر نٮ۪مازِ، تِم چھِ تہجد پران، تِمن کیٛاہ چھُ آسان؟ تہجدس پٮ۪ٹھ چھِ تِمن رۄپیہِ تران۔ مطلوب کیٛاہ چھُ تِمن؟ جنتٕے چھُنہ مطلوب تِمن۔ تِم چھِنہ سانہِ کھۄتہٕ زیادٕ عبادات کران، تِم چھِنہ سانہِ کھۄتہٕ زیادٕ مساجدن منٛز بیٚہوان۔ گوٚو کیٛاہ تامَتھ چھُ تِمن۔ تِم چھِنہٕ دُنیٲوی غرضہٕ خٲطرٕ یا کٲنٛسہِ ہاونہٕ خٲطرٕ یہِ چیٖز کران۔ یِتھ کٲٹھۍ أسۍ پانہٕ چھِ سمجھان کہِ أسۍ چھِ سخت کہِ أسۍ ہٮ۪کو نہٕ پھیٖرِتھ، یِتھَے کٲٹھۍ چھُ تِہُنٛد تہِ، کیٛازِ تِمن چھُ آمُت تَمے انداز، تِم چھِ جہلِ مرکبٕکۍ شِکار۔ اس لیے تَتھ پٮ۪ٹھ چھُ گۄڈٕ محنت کرٕنۍ۔ ہۄتھ اوسُے ژےٚ یُتُے وَنُن کہِ یہِ چھُ اِسلام یِتھ کٲٹھۍ تہٕ سُہ رَٹہِ۔ ژےٚ چھُے وۄنۍ گۄڈٕ سمجھاوُن تٔمِس کہِ یہِ کیٛاہ چھُکھ ژٕ کران۔ ژٕ اوسُکھ تَنہٕ وَنان، اوٚتَس تام اوسُے ژےٚ وَنُن ابو بکر صدیق تہٕ عمر فاروق رضی اللہ عنہ سُنٛد عقیٖدٕ کیٛاہ چھُ۔ وۄنۍ چھُے ژےٚ گۄڈٕ سمجھاوُن ابو جہل سُنٛد عقیٖدٕ کیٛاہ چھُ۔ تۄہہِ چھا پتہ؟ القواعد الاربع چھَنہ، ییٚلہِ تُہۍ سُہ پٔرِہُن، تَتھ منٛز کیٛاہ چھُ یِوان؟ تَتھ منٛز چھُ سُے ابو جہل تہٕ ابو لہب سُنٛد عقیٖدٕ آمُت وَننہٕ۔ سُہ ییٚلہِ سُہ لُکَن وَنٮ۪کھ، ہے، تُہۍ چھو پتہ ابو جہل چھُو نہٕ تُہۍ کٲفِر مانان، تٔمِس ما وَنہِ کانٛہہ، نہ سا، اَسہِ چھُ شک أمِس پٮ۪ٹھ۔ ابو لہبس پٮ۪ٹھ ما شک کٲنٛسہِ؟ یہِ چیٖز چھِنہ تِم تہِ مانان کہِ یِم ٲسۍ مُشرِک۔ دوٚپُکھ، ؤلِو قرآنس پرٛژھو یِہُنٛد عقیٖدٕ کیٛاہ اوس۔ پتہٕ کٔڑِو تُہۍ القواعد الاربع، دوٚپُکھ، وٕچھِو، تِم ٲسۍ مانان اللہ تعالیٰ ہس، تِم ٲسۍ مانان اللہ تعالیٰ ساروی کھۄتہٕ بوٚڑ۔ تِم ٲسۍ مگر یِمن اولیاہن دپان، یِم چھِ اسہِ اللہ تعالیٰ ہس تام واتناون وٲلۍ۔ ییٚلہِ یِم عقاید کٔرِو یِم بیان، تِم گژھن نہٕ پانے دپان، یتھ کیٛاہ گوٚو؟ أسۍ تہِ یی ونان۔ تیٚلہِ کیٛاہ فرق چھُ ہُمن تہٕ اَسہِ؟ گوٚو، اَسہِ چھِ محنت کرٕنۍ تتھ پٮ۪ٹھ۔ یِتھے کٲٹھۍ لگاوو نہٕ أسۍ فتوا تِمن کینٛہہ کہِ تُہۍ حظ چھِو مُشرِک تہٕ کافر۔ نہ، اَتھ چھُ پننہِ جایہِ وٕچھُن۔ گوٚو، جہلُک یُس مسلہٕ چھُ، یہِ چھُ رُکاوٹ۔ یوٚتس تام نہٕ یہِ جہالت تِمن دوٗر گژھِ، توٚتس تام پکہِ نہٕ فتوا برونٛٹھ کِہیٖنۍ۔ دوٚیِم چیٖز چھُ خطا۔ خطا چھِ أسۍ وَنان، اگر کٲنٛسہِ غیر ارٲدی طور کانٛہہ عمل سپدے، أمِس اوس نہٕ یہِ وَنُن کینٛہہ، یہِ کَرُن کینٛہہ، مگر تٔمِس گوٚو الگٲفن یہِ سرزد۔ اَتھ چھِ وَنان أسۍ خطا۔ اگر خطہُک معاملہٕ آو بٕتھِ، کٲنٛسہِ دوٚپ، "ژےٚ کیٛازِ کوٚرُتھ یہِ؟ یہِ کُفُر چھُ۔" ہتہٕ حظ، مےٚ حظ گوٚو الگٲفن یہِ، مۄکلیو، أمِس چھُ موانع آے، مانع آے، رُکاوٹ آے، وۄنۍ چھُنہٕ فتوا پکناوُن۔ امہِ چہِ دلیل چھِ اَسہِ واریاہ نیران۔ مثال، سنن ابن ماجہس اندر چھُ 2045 حدیث نمبر، نبی کریم صلی اللہ علیہ وسلم فرمو، "ان اللہ وضع عن امتی الخطأ والنسیان وما استکرہوا علیہ۔" اللہ تعالیٰ ہن چھُ تھوٚد تُلمُت سانہِ اُمت پٮ۪ٹھ، میانہِ اُمت پٮ۪ٹھ، اگر تِمن غلطی گٔے، الگٲفن خطا گوٚو، نسیان گوٚکھ، مشرب گوٚو، کٲنٛسہِ دوٚپُتھ، "ژےٚ کیٛازِ پوٚرُتھ نہٕ نٮ۪ماز؟" ہتہٕ حظ، مےٚ نَے روٗد یادٕے، مےٚ گوٚو مشرب۔ نسیان تہِ چھُ معاف۔ پتہٕ ییٚلہِ یاد پیٚیَس، پتہٕ پرِ تَمہِ ساتہٕ، چھُنہ؟ یِتھَے کٲٹھۍ چھُ، اگر کانٛہہ مجبوٗر یی کرنہٕ، تٔمِس تہِ یی نہٕ سزا دِنہٕ، تٔمِس تہِ یی نہٕ اَتھ معاملَس منٛز فتوا لگاونہٕ، یِم چیٖز آیہِ تھوٚد تُلنہٕ ییٚمہِ اُمت منٛز۔ اور صحیحینن منٛز چھِ روایت انس بن مالک رضی اللہ عنہ سٕنٛدِ حوالہٕ، ونان، "للہ اشد فرحا بتوبۃ عبدہ۔" اللہ تعالیٰ چھُ واریاہ زیادٕ خۄش گژھان تٔمِس بندس یُس تٔمِس نِش توبہٕ کرنہِ چھُ یِوان۔ وٕنکیٚس چھُنہ موقعہٕ، اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن سون توبہٕ قبوٗل۔ ماہِ رمضان تہِ چھُ قریٖب یِنہٕ وول۔ بیٚیہِ یِتھِس موقعس پٮ۪ٹھ مسجد منٛز رٲژ ہٕنٛدٮ۪ن، مطلب، مٲنۍ تو أسۍ گٔے وۄنۍ تِمن ٲخری پٔہرن منٛز دٲخل۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن سون توبہٕ قبوٗل، بیٚیہِ کٔرِن اَسہِ مغفرت عطا، کیٛازِ اللہ تعالیٰ چھُ واریاہ زیادٕ خۄش گژھان تٔمِس بندس یُس تٔمِس نِش توبہٕ چھُ، ییٚلہِ سُہ توبہٕ کران چھُ۔ ونان کوٗتاہ خۄش چھُ گژھان اللہ تعالیٰ کہِ اکھ شخص چھُ نیران سفرس، أمِس چھِ آسان سوٲرۍ اوٗنٹِنۍ اکھ، یِہوے چھُ ریگِستان مٔنٛزۍ پکان۔ ریگِستان چھُنہٕ یِہوے آسان گنٹہٕ کھنٛڈ لگی پکنس، تتھ چھُ رٮ۪تہٕ واد تہِ بعضے لگان۔ پھسیو کانٛہہ منٛزس ریگِستانس، سُہ چھُنہٕ واپس یِوان۔ یہِ چھُ ریگِستانس منٛز پکان، اوٗنٹس پٮ۪ٹھ چھُس کھٮ۪ن چٮ۪ن سورُے کینٛہہ، بلکہِ چھُ یہِ آمُت، ونو دوٚیمٮ۪ن الفاظن منٛز، یہِ درٛاو ہجرت کرنہِ۔ أمۍ چھُ پنُن وُمرِ ہٕنٛز کمٲے سورُے جمع کوٚرمُت کیش کِس صوٗرتس منٛز، بدل کُنہِ صوٗرتس منٛز، بوٚرُن اوٗنٹس پٮ۪ٹھ، أمِس پٮ۪ٹھ تھووُن سفرٕ خٲطرٕ سورُے زادِ راہ تہٕ درٛاو۔ یہِ ووت أکِس علاقس منٛز، أمِس رٲو سۄ اوٗنٹنی، مطلب أکِس ریگِستانس، أکِس صحراہس منٛز، سیٚمنٛزس ووت، أمِس رٲو اوٗنٹنی۔ بس، یہِ گوٚو ہلکٲیی، دوٚپُن، وۄنۍ کیٛاہ بنہِ؟ أمِس توٚر فِکرِ، وۄنۍ نا بچہِ نہٕ شوٹ، وۄنۍ مۄکلیو معاملہٕ۔ کیٛازِ اگر بہٕ وۄنۍ ترٕ تہِ اپور، تھاو وۄنۍ فی الحال مۄکلاو أتھۍ سۭتۍ وۄنۍ اِنشاءاللہ۔ مۄکلہِ اِنشاءاللہ۔ 1 مِنٹ بُتھِ، اَتھ منٛز کَتہِ مۄکلہِ؟ بہٕ کَرٕ اِنشاءاللہ اختتام، کوٗشِش کَرو، کیٛازِ یہِ چھُ اَڑٕ وَتہِ ژھٮ۪نہِ، یہِ گژھِ مُشکِل۔ أمِس گژھِ مسلہٕ، یہِ آو واریاہ پریشان حالتس منٛز تہٕ پیوٚو أکِس کُلِس تل کِنۍ، دوٚپُن، "شوٹھ موٗد، وۄنۍ چھَنہٕ بچن باتھٕ، بہٕ اگر وۄنۍ واپس ژلہٕ ہا تہٕ تیٚلہِ تہِ واتہٕ نہٕ، ہور گژھٕ تہٕ تیٚلہِ تہِ واتہٕ نہٕ، کیٛازِ سامان چھُ سورُے، زادِ راہ چھُ سورُے اوٗرۍ۔" یہِ آو تہٕ شوٚنٛگ أتی یَتھ کُلِس تل کِنۍ۔ اچانک گوٚو ہُشیار، أمۍ وٕچھ اوٗنٹِنۍ برونٛٹھ کَنۍ۔ أمِس آو نہٕ یقیٖن، یہِ ووٚتھ تھوٚد، گۄڈٕ کٔرٕن أمِس لاکمہِ تھپھ۔ بعضے چھُنہ اِلیوٗجن گژھان، چھُنہ گژھان بعضے ییٚلہِ پریشٲنی منٛز زیادٕ یِوان، پتہٕ چھُ أمِس باسان کیٛاہ تامَتھ وٕچھ مےٚ۔ أمۍ کٔر گۄڈٕ لاکمہِ تھپھ، دوٚپُن، بہٕ وٕچھٕ گۄڈٕ، بہٕ چھُسا خواب وٕچھان کِنہٕ یہِ چھِ حقیٖقت۔ اور یہِ گوٚو تیوٗت خۄش لاکمہِ تھپھ کٔرِتھ، یہِ کرِ ہا شُکُر رۄبَس کُن، دَپان چھُس، "اللہم انت عبدی و انا ربک۔" دَپہس، "اے میانہِ رۄبہٕ، بہٕ چھُس چون بندٕ۔" دَپان چھُس، "اے میانہِ رۄبہٕ، بہٕ چھُس چون رۄب تہٕ ژٕ چھُکھ میون بندٕ۔" أمِس گوٚو ادلہِ بدل۔ نبی کریم صلی اللہ علیہ وسلم فرموو، "اخطأ من شدة الفرح۔" تیوٗت گوٚو خۄش کہِ أمِس گوٚو خطا وننس منٛز، کلامس منٛز گوٚو أمِس خطا، مگر تکفیٖر کٔرٕکھ نہٕ أمۍ سٕنٛز۔ أمۍ کیٛاہ لفظ ووٚن خطرناک۔ اللہ تعالیٰ چھُ دَپان چھُس، "ژٕ چھُکھ میون بندٕ، بہٕ چھُس چون رۄب، نعوذ باللہ۔" مگر نبی کریم صلی اللہ علیہ وسلم فرموو، یہِ خطا گوٚو أمِس الگ۔ اس لیے اتھ بُنیادس پٮ۪ٹھ یی نہٕ تکفیٖر کرنہٕ۔ یِتھے کٲٹھۍ چھُ سُہ اکھ شخص، تٔمِس تہِ گوٚو یِتھے کٲٹھۍ الگٲفن، تٔمِس اوس نہٕ سمجھٕے یِوان بہٕ کیٛاہ کرٕ مرنہٕ وِزِ۔ تٔمۍ أنۍ تِم پنٕنۍ سٲتھی بُلٲوِتھ، پنٕنۍ گرِکۍ بُلٲوِتھ، دوٚپنکھ، ییٚلہِ بہٕ مرٕ، مےٚ زٲلۍزیو، پتہٕ چھٔکۍزیو یہِ سوٗر کوہن تہٕ بیابان، دٔریاون چھٔکۍزیو۔ یُتھُے یی کوٚر یِمو، بس، یُتھُے یہِ وۄنۍ أمۍ سٕنٛز یہِ زولُکھ، پتہٕ چھوٚکُکھ أمۍ سُنٛد سوٗر اورٕ یورٕ۔ یہِ ووٚن اللہ تعالیٰ ہن، آنن فانن جمع کٔرِتھ سورُے۔ دوٚپنَس، ژےٚ کیٛازِ کوٚرُتھ یہِ چیٖز؟ اچھا، رِوایتہِ منٛز چھُ آمُت، یہِ چھُ یِمن وَنان، پننٮ۪ن یِمن گرِکٮ۪ن دَپان چھُکھ، "لئن قدر علی ربی"، اگر اللہ تعالیٰ ہن بہٕ روٚٹُس، گوٚو عقیٖدٕ اوس أمِس اَتٮ۪ن کیٛاہ؟ مےٚ رَٹہِ نہٕ شاید اللہ تعالیٰ۔ اگر بہٕ اللہ تعالیٰ ہن روٚٹُس، "لیعذبنی عذابا ما عذبہ احد"، سُہ دی مےٚ تیُتھ سزا کہِ یُتھ سزا نہٕ تٔمۍ کٲنٛسہِ آسہِ دیُتمُت۔ اللہ تعالیٰ ہن ووٚن آنن فانن جمع کٔرِتھ، دوٚپنَس، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ دوٚپنَس، بہٕ اوسُے ژےٚ کھوژان، بس اَمے موٗجوٗب اوسُس دَپان، ژٕ گوٚژھُکھ نہٕ مےٚ رَٹُن۔ اللہ تعالیٰ ہن دوٚپُس، نیر، ژےٚ گوٚوُے معاف۔ حالانکہ عقیٖدٕ کیٛاہ چھُ أمِس؟ کُفریہ عقیٖدٕ۔ یہِ چھُ سونٛچان کہِ مےٚ ہیٚکہِ نہٕ اللہ تعالیٰ شاید رٔٹتھٕے اگر مےٚ سوٗر گژھِ۔ کُفریہ عقیٖدٕ باوجوٗد۔ أمِس اوس نہ یہِ ہُمہِ سۭتۍ گوٚمُت، مرنہٕ وِزِ اوس یہِ اَمہِ قٕسمُک سونٛچان۔ اللہ تعالیٰ دوٚپُس، نیر، ژےٚ گٔیی معٲفی۔ یِتھَے کٲٹھۍ چھُ ترٛیٚیِم اَتھ منٛز، سۄ گٔے تاویٖل۔ وۄنۍ کَرو ژھوٚٹ ژھوٚٹُے أسۍ۔ تاویٖلُک مسلہٕ چھُ، تاویٖل مطلب گوٚو کانٛہہ نص چھُ، قرآنٕچ آیت چھِ یا حدیث چھُ، اَتھ چھُ اَکہِ کھۄتہٕ زیادٕ معنی نیران۔ اَتھ چھُ نیران اَکہِ کھۄتہٕ زیادٕ معنی۔ اَکھ اِنسان چھُ اَصٕل معنی رَٹان، بیٚیِس گوٚو ذہن بیٚیِس اَندَس، تٔمۍ روٚٹ بدل معنی۔ وۄنۍ کیٛاہ بَنہِ؟ أمۍ روٚٹ سُہ معنی یُس غلط معنی چھُ۔ أمِس چھِ وَنان أسۍ، یہِ ہسا بَنیو تاویٖل کَرَن وول۔ تاویٖل کَرَن وٲلِس چھُنہٕ فتوا لَگان کِہیٖنۍ۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، "وَلَيْسَ عَلَيْكُمْ جُنَاحٌ"، تۄہہِ پٮ۪ٹھ چھُنہٕ کانٛہہ گۄناہ، "فِيمَا أَخْطَأْتُم بِهِ"، تَتھ چیٖزَس پٮ۪ٹھ یَتھ منٛز تُہۍ خطا کٔرِو۔ تاویٖل تہِ چھُ دراصل خطہُکُے اَکھ حِصہٕ۔ یہِ تہِ چھُ اَکہِ قٕسمُک خطا آسان، یہِ چھُنہٕ صحیح معنی ہٮ۪کان رٔٹِتھ، یہِ چھُ غلط معنیَس تھپھ دِوان۔ "وَلَٰكِن مَا تَعَمَّدَتْ قُلُوبُكُمْ"، مگر یُس تُہۍ دِلہٕ سان غلطی کٔرِو، زٲنِتھ مٲنِتھ غلطی کٔرِو، تَتھ پٮ۪ٹھ رَٹِوٕ اللہ تعالیٰ۔ شیخ الاسلام ابن تیمیہ رحمہ اللہ سُنٛد حوالہٕ تھٲیزیو یاد۔ الاستغاثہ کتابہِ اندر چھُ ونان، حلولیہ طبقہٕ منٛز چھُ اکھ فرقہٕ، تِمن چھِ ونان جہمیہ۔ یِم ٹوٹل چھِ اللہ تعالیٰ سٕنٛدٮ۪ن صفاتن انکار کران۔ تِمن جہمیہن مخاطب گٔژھِتھ چھُ شیخ الاسلام ابن تیمیہ ونان، دپان چھُکھ، استواء علی العرش کِس معاملس منٛز اگر بہٕ تُہنٛز موافقت کرٕ، اگر بہٕ تُہُنٛد عقیدٕ مانہٕ، بہٕ گژھٕ کٲفر۔ بہٕ گژھٕ، یُس تۄہہِ چھُو استواء علی العرشس پٮ۪ٹھ عقیٖدٕ، اگر بہٕ مانہٕ یہِ، بہٕ گژھٕ کٲفِر۔ اَمیُک مطلب کیٛاہ گوٚو؟ تِمن چھُ کُفری عقیٖدٕ، چھُنہ واضح؟ مگر وَنان چھُکھ، تُہۍ چھِو نہٕ مےٚ نزدیٖک کٲفِر۔ کیٛازِ چھِو نہٕ کٲفِر مےٚ نزدیٖک؟ لأنکم جہال، کیٛازِ تُہۍ چھِو جٲہِل۔ وکان ھذا خطابا، وۄنۍ دَپہِ کانٛہہ، نہ حظ، یہِ چھُ عوام خٲطرٕ وَنان سُہ۔ جہمیان یُس عوام اوس، تِمن چھُ وَنان۔ مگر وَنان تٔمۍ سُنٛد یہِ خطاب اوس لعلمائہم وقضاتہم وشیوخہم وامرائہم۔ تِہِنٛدۍ یِم بٔڑۍ بٔڑۍ علماء ٲسۍ، جج ٲسۍ، شیوخ ٲسۍ، مدارسن منٛز پرناون وٲلۍ ٲسۍ، تِہِنٛدۍ یِم حُکمران ٲسۍ، تِمن مُخاطب گٔژھِتھ چھُ وَنان کہِ اگر تُہُنٛد کُفریہ عقیٖدٕ، اگر تُہُنٛد عقیٖدٕ بہٕ اختیار کرٕ، بہٕ گژھٕ کٲفِر، مگر تُہۍ چھِو نہٕ مےٚ نزدیٖک کافِر۔ کیٛازِ؟ تِم ٲسۍ تاویٖل کرن وٲلۍ۔ تِم ٲسۍ تاویٖل کِس بُنیاد۔ اَمیُک مطلب گوٚو کہِ اگر کانٛہہ اِنسان تاویٖل چھُ کران، یہِ چھُ پننِس اَتھ معاملس قرآن سۭتۍ دٔلیٖل دِوان۔ اور احتمال چھُ کہِ اکھ معنی ہیٚکہِ اَمیُک یہِ تہِ نیٖرِتھ، مگر سُہ معنی چھُنہٕ صحیح آسان۔ اَتھ بُنیادس پٮ۪ٹھ چھُنہٕ تکفیٖر کرٕنۍ، تاویٖلس پٮ۪ٹھ چھُ رُکُن اَتھ معاملس منٛز۔ بلکہِ وَنہٕ بہٕ تۄہہِ، اگر کانٛہہ اِنسان پننِس پانس پٮ۪ٹھ شراب کرِ حلال، سُہ چھُ اباحتُک قٲیِل۔ شراب اگر کانٛہہ دَپہِ نا، یہِ چھُ مےٚ پٮ۪ٹھ، اگر کانٛہہ دَپہِ شراب چھُ مےٚ پٮ۪ٹھ حلال، پتہٕ چیٚیہِ نہٕ، سُہ چھُ کافر۔ اگر کانٛہہ چیٚیہِ، مگر دَپہِ یہِ چھُ مےٚ پٮ۪ٹھ حرام، سُہ چھُنہٕ کافر، گۄناہ گار چھُ۔ یہِ سمجھِو، اَتھ چھِ وَنان اباحتُک مسلہٕ۔ کانٛہہ چیٖز، کانٛہہ حرام چیٖز پانس پٮ۪ٹھ جٲیِز کرُن، حلال کرُن۔ تۄہہِ چھا سمجھ یِوان؟ اباحتُک قٲیِل اِنسان چھُ دایرِ اسلام منٛز خارج گژھان۔ مگر بدری صحابو منٛز چھُ اکھ صحابی، روایت چھِ مصنف عبدالرزاقس اندر 17697 روایت نمبر۔ عمر بن خطاب رضی اللہ عنہ چھُ بحرینُک اکھ گورنر مقرر کران، ناو چھُس قدامہ بن مظعون، بدری صحابی چھُ۔ یہِ گوٚو تور، کینٛہہ دۄہ گٔژھِتھ چھُ تورٕ نفر یِوان، تمہِ قبیٖلُک سردار عبدالقیس ٲسۍ تٔمِس ونان۔ سُہ آو عمر رضی اللہ عنہ نِش، دوٚپنس، تٔمۍ حظ چیوٚو شراب، شراب چٮ۪تھ پرنٲوٕن نٮ۪ماز۔ وۄنۍ کیٛاہ بنہِ؟ عمر رضی اللہ عنہ اوٚن یہِ بُلٲیِتھ، أمۍ سوٗز أمِس خط، دوٚپنکھ، اچھا، بیٚیہِ دوٚپنس، گواہ حظ چھُ مےٚ، بہٕ نہ حظ آوُس کُنُے زوٚن، گواہ چھُ ابو ہریرہ رضی اللہ عنہ۔ تٔمِس دوٚپُکھ، ژےٚ وُچھتھا چٮ۪وان؟ دوٚپنس، نہ حظ، وُچھُم نہٕ چٮ۪وان، مگر مےٚ وُچھ، یہِ اوس نشہٕ کِس حالتس منٛز۔ ییٚمۍ چھُ وُچھمُت چٮ۪وان، مگر مےٚ وُچھ نشہٕ کِس حالتس منٛز۔ عمر رضی اللہ عنہ اوٚن یہِ بُلٲیِتھ، مختصر وَنہٕ، یہِ چھُ دۄن پیجن پٮ۪ٹھ یہِ روایت۔ أمۍ اوٚن یہِ بُلٲیِتھ، دوٚپنس، یہِ چھا پوٚز ژےٚ چیوٚوُتھ؟ أمۍ کوٚر اعتراف، اہن حظ، مےٚ حظ چیوٚو شراب۔ أمۍ دِژ دٔلیٖل قرآن سۭتۍ۔ دوٚپنس، ژٕ ہیٚککھ نہٕ مےٚ کوڑٕ دِتھ، ژٕ ہیٚککھ نہٕ مےٚ سزا دِتھ، کیٛازِ؟ مےٚ چھِ دٔلیٖل اَتھ پٮ۪ٹھ۔ قرآنس منٛز چھِ دٔلیٖل، "لیس علی الذین آمنوا وعملوا الصالحات جناح۔" یِم ایمان انن تہٕ عملِ صالحات کرن، تِمن چھُنہٕ یتھ چیٖزس پٮ۪ٹھ گۄناہ، فیما طعموا اذا ما اتقوا وآمنوا، کہِ تِم یہِ کھٮ۪ین چیٚین، یتھ تِم مزٕ وٕچھن تتھ، مگر شرط چھُ تِم گٔژھۍ ایمان وٲلۍ آسٕنۍ، تقوا وٲلۍ آسٕنۍ۔ دوٚپنس، مےٚ چیوٚو شراب، مےٚ ایمان تہِ چھُ، مےٚ تقوا تہِ چھُ۔ صحابی کُس چھُ؟ بدری صحابی چھُ۔ گٔیَس غلط فہمی۔ آیتہِ توٚگُس نہٕ مفہوٗم سیوٚد سمجھُن۔ عمر رضی اللہ عنہ دوٚپُس، ژٕ چھُکھ تاویٖل کران، مگر یہِ تاویٖل چھُ خطرناک، یہِ چھُ غلط تاویٖل۔ اَتہِ چھُ لیکھِتھ تقوا وول۔ تقواہُک مطلب گوٚو، سُہ چھُ حرامو نِش، حرام چیٖزو نِش باز روزُن۔ ژےٚ کِتھ کٲٹھۍ دوٚپُتھ یہِ چیٖز چھُ میانہِ خٲطرٕ حلال؟ دوٚیمٮ۪ن لفظن منٛز چھُ یہِ اباحتُک قٲیِل، چھُنہ؟ أمۍ چھُنہ حلال کوٚرمُت پانس پٮ۪ٹھ یہِ۔ اکھ گوٚو دَپہِ، مےٚ حظ گٔے غلطی، أمِس لگہِ سزا۔ مگر یہِ چھُ دَپان کہِ مےٚ حظ چیوٚو یہِ، مگر یہِ چھُ مےٚ پٮ۪ٹھ جایز، یہِ چھُ حلال مےٚ پٮ۪ٹھ، قرآن چھُ مےٚ پٮ۪ٹھ حلال کران۔ مگر عمر رضی اللہ عنہُن دیُت أمِس سزا صرف أکِس شرٲبۍ سُنٛد سزا۔ أمِس آو تیُتُے، سۄے حد لاگنہٕ یۄس أکِس شرٲبِس چھِ، نہ کہِ ارتدادُک سزا۔ وجہ؟ یہِ اوس تاویٖل کران۔ أمۍ کٔر تاویٖل، أمۍ اوس آیتہِ غلط معنی کوٚڑمُت۔ یِتھَے کٲٹھۍ اگر کانٛہہ اِنسان کُنہِ آیتہِ یا حدیٖثس غلط معنی چھُ سمجھان، تَمیُک چھُ احتمالٕچ گُنجٲیِش آسان تَتھ منٛز۔ تَتھ بُنیادَس پٮ۪ٹھ چھُ سُہ مؤوِل بَنان، تٔمِس تاویٖل ہٕنٛدِس بُنیادَس پٮ۪ٹھ فتوا لَگہِ نہٕ۔ یہِ رِوایت چھِ اِمام ذہبی رحمہ اللہن تہِ سیرس اندر أنمٕژ تہٕ بیٚیہِ تہِ واریاہو، اِمام بیہقی وغیرہ تِمو تہِ چھِ أنمٕژ۔ معاذ بن جبل رضی اللہ عنہ آو ملکہِ شام پٮ۪ٹھ، نبی کریم صلی اللہ علیہ وسلمس برونٛہہ کُن کوٚرُن سجدٕ۔ سنن ابن ماجہ چھِ روایت 1856۔ دپان یہِ آو اورٕ، کوٚرُن نبی کریم صلی اللہ علیہ وسلمس سجدٕ۔ نبی کریم صلی اللہ علیہ وسلم فرموس، یہِ کیٛاہ کوٚر؟ دوٚپُس، بہٕ حظ اوسُس شامس منٛز وٕچھان، تتہِ ٲسۍ تِمن تِم پادٕرۍ وغیرہ، تِم ٲسۍ تِمن سجدٕ کران۔ فرموس نبی کریم صلی اللہ علیہ وسلم، یۄس نا، دوٚپنس، مےٚ کوٚر امہِ موٗجوٗب، کیٛازِ ییٚلہِ تِمو کوٚر، بہٕ تہِ کرٕ۔ أمۍ کوٚر پننہِ آیہِ قیاس، تاویٖل کَرِ پننہِ آیہِ۔ نبی کریم صلی اللہ علیہ وسلم دوٚپُس، نہ، یہِ چھُنہٕ میٲنِس اُمتس منٛز جٲیز۔ اگر بہٕ اجازت دِمہٕ ہا، تیٚلہِ دِمہٕ ہا خاتوٗنہِ، ژٕ کر پننِس خاندارس سجدٕ۔ مگر فتویٰ لوٚگ نہٕ أمِس۔ یہِ دوٚپنَس نہٕ کینٛہہ، نہ، ژےٚ کوٚرُتھ یہِ، ژٕ کر وۄنۍ توبہٕ تہٕ ژٕ پَر وۄنۍ کلمہٕ، نہ، یہِ چیٖز نہٕ کینٛہہ۔ ژوٗرِم چیٖز اوس اَتھ منٛز، موانعن منٛز گٔے اکراہ۔ اکراہ معنی، یعنی کانٛہہ یی مجبوٗر کرنہٕ۔ تَتھ پٮ۪ٹھ چھِ اَسہِ واضح، تَتھ چھُنہٕ اَسہِ زیادٕ دٔلیٖل دِنٕچ ضروٗرت۔ عمار بن یاسر رضی اللہ عنہ سُنٛد معاملہٕ، ییٚلہِ سُہ مجبوٗر کوٚرُکھ، ییٚلہِ تٔمِس زیادٕ مار پیٖٹ کوٚرُکھ، تِہِنٛدۍ والدین کٔرِکھ شہیٖد، پتہٕ گوٚو یہِ مجبوٗر تہٕ أمۍ پوٚر کلمہ کفر، یُس سُہ کفریہ کلمہٕ وننووُکھ، أمۍ پوٚر تہٕ ووت نبی کریم صلی اللہ علیہ وسلمس نِش۔ دوٚپنَس، مےٚ حظ گٔے یِتھ کٲٹھۍ معاملہٕ، بہٕ حظ کوٚرُس مجبوٗر۔ نبی کریم صلی اللہ علیہ وسلمو فرمووُس، ژےٚ اوس یہِ دِل تَمہِ ساتہٕ مطمئن ایٖمانس پٮ۪ٹھ؟ دوٚپنَس، اہن حظ، دِل اوسُم مطمئن، مگر زبٲنۍ کڑنووُس۔ فرمووُس، ان عادوا فعد۔ دوٚپُس، اگر بیٚیہِ مجبوٗر کرنے، بیٚیہِ تہِ ؤنۍ زِ یِہوٚے کلمہٕ، پرواے چھُنہٕ۔ کیٛازِ اللہ تعالیٰ ہن چھُ فرمومُت سورہ نحلس اندر آیت نمبر 106، من کفر باللہ بعد ایمانہ، ییٚمۍ کفر کوٚر ایمان اننہٕ پتہٕ، تٔمِس پٮ۪ٹھ کیٛاہ چھُ حُکم؟ واضح۔ تٔمِس چھُ اللہ تعالیٰ سُنٛد عذاب۔ مگر دپان، الا من اکرہ وقلبہ مطمئن بالایمان، مگر سُہ انسان یُس مجبوٗر آو کرنہٕ کلمہ کفرس پٮ۪ٹھ، مگر دِل اوسُس مطمئن ایمانس پٮ۪ٹھ۔ کیٛازِ دِل چھُنہٕ ہٮ۪کان مجبوٗر گٔژھِتھ۔ مجبوٗر چھُ گژھان جسم۔ اگر کٲنٛسہِ دِل گوٚو، ولکن من شرح بالکفر صدرا، مگر أمۍ سُنٛد دِل کفرس پٮ۪ٹھ وۄنۍ رٲضۍ گوٚو، دوٚپُن، وۄنۍ چھَس ہِشی کتھ، وۄنۍ ییٚلہِ زبٲنۍ تہِ درٛاو، وۄنۍ کرٕ بہٕ دِل تہِ۔ سُہ انسان چھُ کافر۔ مگر ییٚمِس دِل روٗد مطمئن، نہ، بہٕ چھُس مُسلمانٕے، بہٕ کرٕ یِہُنٛد، زبٲنۍ کوٚرُس بہٕ یِمو مجبوٗر، مگر دِل کرٕ نہٕ یہِ چیٖز، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ وَنان کہِ یہِ چھُ ایمان کِس حالتس منٛز۔ ہاں، ییٚمۍ وۄنۍ ہُہ چیٖز کوٚر، تٔمِس چھُ فعلیہم غضب من اللہ ولہم عذاب علیم، تٔمِس چھُ اللہ تعالیٰ سُنٛد غضب، بیٚیہِ چھُ تٔمِس دگ تُلوُن عذاب۔ یِم ٲسۍ شرائط ژور، موانع ژور۔ سمجھ آوا؟ رِپیٖٹ کرٕ نہٕ بہٕ کینٛہہ، کیٛازِ وقت مۄکلیو۔ یِم چھِ مےٚ وٕچھان، زٕ اشکال روزن یتھ منٛز، یِم تۄہہِ ؤتھِتھ ہیٚکن، تِم کرٕ بہٕ یورے حل۔ گۄڈٕنیُک سوال وۄتھِ تۄہہِ، اگر نہٕ تُہۍ یِمن پٮ۪ٹھ شرکُک فتویٰ لگاوان چھِو، تیٚلہِ کیٛازِ چھِو نہٕ یِمن پٔتۍ کِنۍ نماز پران؟ چھا؟ تۄہہِ اوسوٕ نِندرِ سۭتۍ اُکُن، مگر مےٚ تھٲے یِم گۄڈَے، مےٚ ٲس پَیی، اَسہِ چھُ سُہ ٹایم، تَمہِ ساتہٕ آسہِ نہٕ تۄہہِ حسٕے۔ سوال چھُنہ پننہِ جایہِ، تُہۍ کر کانٛہہ تہِ، ییٚلہِ تُہۍ یِم دلائل کٔرِو پیش، یا چھِو تُہۍ یِمن پٔتۍ کِنۍ وۄنۍ نٮ۪ماز پرٕنۍ تہٕ نتہٕ چھِو وَنان، آز یِمے چھِ مُشرِک تہٕ پھٕٹرٲیِو ہُم سٲری اصوٗل قواعد۔ اَتھ چھُ ژھوٚٹ جواب یہِ۔ اہن حظ۔ تۄہہِ چھُو یہِ پانہٕ پوٚرمُت کِنہٕ تۄہہِ چھُو تُہٕنٛدۍ اُستادَن یہِ پرنٲومٕتۍ؟ بہٕ دِمہٕ تۄہہِ حوالہٕ یَتھ پٮ۪ٹھ، اِنشاءاللہ۔ مطلب، مےٚ کٔرِو تُہۍ گۄڈٕنٮ۪تھ حظ یہِ کلیئر۔ گۄڈٕ کَرو یہِ کلیئر حظ، پَتہٕ کَرو۔ بہٕ دِمو یہِ جواب، اِنشاءاللہ، بہٕ کَرٕ۔ اہن حظ۔ تۄہہِ چھُو یہِ پانہٕ پوٚرمُت کِنہٕ تۄہہِ پوٚرمُت پنٛنِس اُستادَس نِش؟ بہٕ وَنہٕ تۄہہِ، مےٚ چھُ اُستادَس نِش پوٚرمُت۔ تۄہہِ کیٛاہ پوٚروٕ بیٚیہِ پٔرۍتو اَکہِ لَٹہِ حظ یِہوٚے سیم تُہۍ پَران۔ بہٕ مۄکلاو گۄڈٕ یہِ، پَتہٕ کَرو اِنشاءاللہ۔ ٹھیٖک چھا؟ گۄڈٕنیُک مسلہٕ چھُ اَتھ منٛز کہِ تُہۍ کیٛازِ نہٕ یِمن پٔتۍ کِنۍ نٮ۪ماز پَران؟ وٕچھِو، مےٚ ووٚن تۄہہِ، یہِ چھِ فعلس تہٕ فاعلس منٛز فرق۔ أسۍ چھِنہٕ اَمہِ موٗجوٗب یِمن پٔتۍ کِنۍ نٮ۪ماز پَران، کیٛازِ یِہُنٛد عقیٖدٕ چھُ خراب عقیٖدٕ۔ ٹھیٖک چھا؟ شیخ الاسلامن کیٛاہ ووٚن ہُمن؟ دوٚپُکھ، تُہُنٛد عقیٖدٕ چھُ کُفریہ عقیٖدٕ، چھُنہ؟ أسۍ چھِ اعتراف کہِ یِہُنٛد عقیٖدٕ چھُ کُفریہ عقیٖدٕ، مگر فاعلس منٛز چھِ فرق، أسۍ چھِنہٕ تیٚلہِ تہِ تکفیٖر کران، نمبر اکھ۔ نمبر زٕ، اگر أسۍ کٲنٛسہِ یِتھِس اِنسانس پٔتۍ کِنۍ نٮ۪ماز پرو، اَمہِ سۭتۍ چھُ أمۍ سٕنٛدِس بِدعتس پوچھر لگان، اتھ عقیٖدس پوچھر لگان۔ اَمہِ سۭتۍ چھُ اکھ اِنسان ہٮ۪کان اُکنتھ مجبوٗر گٔژھِتھ۔ ٹھیٖک چھا؟ سُہ گژھِ مٲیِل اُکنتھ، دَپہِ، ییٚلہِ أمِس کُن، أمِس چھُنہٕ تیٚلہِ کانٛہہ حرج۔ اتھ پٮ۪ٹھ دِمہٕ ہا تۄہہِ بہٕ اکھ بٔڑ مثال تہِ کہِ أکِس بِدعتیَس تعظیٖم کرٕنۍ کوٗتاہ خطرناک چھُ بنان، مگر وقت چھُنہٕ وٕنکیٚس کینٛہہ۔ دوٚیِم مسلہٕ چھُ اتھ منٛز، ژوٗرس اگر نہٕ ژوٗر ؤنِو، تیٚلہِ کیٛاہ ؤنِوس؟ چھا سوال؟ چھُنہ مطلب، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، اکھ داعی گژھِ دانا تہِ، داناہس سۭتۍ سۭتۍ چالاک تہِ آسُن۔ تٔمِس گژھن یِم پھِنٛدٕ پتہ آسنہِ، یِم کیٛاہ چھِ آسان۔ ییٖژاہ دلائل پٔر اَسہِ، لاسٹس پھسے أسۍ، ژوٗرس ییٚلہِ نہٕ ژوٗر وَنو، تیٚلہِ کیٛاہ وَنوس؟ أسۍ تہِ چھِ وَنان ژوٗرس وَنو ژوٗرٕے، تی وَنو سا؟ وۄنۍ اگر کانٛہہ سُہ اِنسان چھُ یُس نہٕ ژوٗر چھُ، یہِ چھُ شریٖف اِنسان، أمۍ اگر کوٚر کانٛہہ، مثلاً ییٚتٮ۪ن ٲسۍ موبایل ژور، أکۍ تُل یِتھَے کٲٹھۍ موبایل، ییٚمۍ سُنٛد موبایل تُل۔ یہِ چھُ ییٚتٮ۪ن کُس بیٚہہِ؟ ییٚتٮ۪ن بیٚہہِ ژوٗر کِنہٕ یُس ؤنِو کُس کَرِ ییٚتٮ۪ن؟ ییٚمِس دیٖنٕچ فِکِر آسہِ۔ وۄنۍ اگر أمۍ تُل یہِ فون، بظٲہِر کٔر أمۍ ژوٗر، أمِس وَنو أسۍ ژوٗر، أمِس گٔے غلط فہمی۔ أسۍ وَنو نہٕ أمِس ڈایریکٹ ژوٗر، بس یی چھُ ہۄتھ منٛز تہِ۔ اگر کانٛہہ کُفُر چھُ کران، اگر یہِ کٲفِر چھُ، تیٚلہِ چھِ پَیی، تیٚلہِ کَتھ چھُ أمِس بحث کَرٕنۍ۔ وۄنۍ اگر یہِ پنٛنِس پانَس مُسلمان وَنان چھُ، أسۍ کَتہِ وَنو أمِس، سُہ ہسا چھُ کُنہِ کٲفِر؟ أسۍ دَپو، یہِ مُسلمان، أمِس کیٛاہ دٔلیٖل گٔے؟ پَتہٕ ییٚلہِ أمِس وَنو، دَپو، ژےٚ کیٛازِ تُلُتھ یہِ فون ییٚتٮ۪تھ؟ ہَتہٕ حظ، مےٚ حظ گوٚو اَدلہِ بدل، مےٚ دوٚپ، یہِ چھُ میون فون۔ یا مےٚ دوٚپ، بہٕ دِمَے ژےٚ اُکنَتھٕے۔ یہِ چھُنہ ہٮ۪کان واریاہ چیٖز ٲسِتھ۔ گوٚو ژوٗرَس وَنو أسۍ ژوٗر، مگر ژوٗرَس وَنو ژوٗر، نہ کہِ أکِس شریٖفَس وَنو ژٕ چھُکھ ژوٗر۔ اگر شریٖفَس کانٛہہ عمل سرزد گٔے تِژھ یۄس زَن ژوٗرَس نِش چھِ گژھان، أمِس لگاوو نہٕ أسۍ ڈایریکٹ ژوٗرُک حُکُم، أمِس دَپو أسۍ، نہ سا، گۄڈٕ وٕچھ ژٕ، ژےٚ کیٛاہ معاملہٕ، أمِس کیٛاہ دٔلیٖل چھِ، أمِس ما گٔے غلط فہمی اَتھ چیٖزَس منٛز۔ تہٕ ٲخری پویِنٛٹ سُہ گوٚو یہِ کہِ یُس زَن یہِ تکفیٖرُک مسلہٕ چھُ، بے چینی کیٛازِ أکِس اِنسانَس کہِ بہٕ کَرٕ ہا تکفیٖر؟ یہِ تہِ چھُ اَکھ پریشٲنی۔ اَکھ مُسلمان گژھِ اَتھ تکفیٖرَس نِش تِتھَے کٲٹھۍ ژَلُن، یِتھ کٲٹھۍ سٲنۍ ائمہ ژَلان ٲسۍ۔ تَتھ منٛز چھُ امام ذہبی رحمہ اللہ سٕنٛز کَتھ۔ امام ذہبی رحمہ اللہ چھُ سیر اعلام النبلاہس اندر انان ابو الحسن اشعری رحمہ اللہ سٕنٛز کتھ کہِ ییٚمہِ ساتن تِم وفاتس قریب ٲسۍ، تٔمۍ پنُن سٲتھی اکھ، دوٚپنس، گواہ روٗزِ۔ ابو الحسن اشعری چھُ ژوٗرمہِ صدی ہُنٛد اکھ عظیٖم سکالر گُزریومُت، امام گُزریومُت، ییٚمہِ سٕنٛز عقیٖدس پٮ۪ٹھ مشہوٗر کِتاب الابانہ تہٕ مقالات الاسلامیین چھِ، یۄس زن مرجعٕچ حیثیت چھِ تھاوان کتھ منٛز؟ عقیٖدس منٛز۔ دپان چھُس، مےٚ روٗزِ گواہ کہِ بہٕ چھُسے نہٕ اہلِ قبلہ ہن ہٕنٛز تکفیٖر کران کِہیٖنۍ تہِ۔ یِم تہِ اہلِ قبلہ چھِ، بہٕ چھُسے نہٕ تِہنٛز تکفیٖر کران، مےٚ روٗزِ اتھ پٮ۪ٹھ گواہ۔ امام ذہبی کران یہِ نقل، میون عقیٖدٕ تہِ بوٗزِو اور میٲنِس اُستاد شیخ الاسلام ابن تیمیہ سُنٛد عقیٖدٕ تہِ بوٗزِو۔ تِمو تہِ چھِ مےٚ یِہے کتھ ؤنمٕژ کہِ تِم چھِ ونان، مےٚ نزدیٖک تہِ چھُنہٕ کانٛہہ کلمہ گو کافر، بہٕ چھُس نہٕ کٲنٛسہِ کلمہ گو سٕنٛز تکفیٖر کران، کیازِ نبی کریم صلی اللہ علیہ وسلمو فرموو، وضوٗوس پٮ۪ٹھ کرِ حفاظت سُے یُس مومن آسہِ، اور یُس انسان یعنی نمازن ہٕنٛز پابندی کران چھُ، بہٕ چھُسو نہٕ سُہ کافر گٔنٛزراوان کِہیٖنۍ تہِ۔ یِم ٲسۍ کوٗشِش کران ہمیشہِ کہِ أسۍ بچو تکفیٖر کِس معاملس منٛز، مگر نوجوانس چھُ ییٚلہِ شیطان أمِس ورغلایہِ، یہِ چھُ گژھان مجبوٗر اتھ چیٖزس منٛز، اور امہِ پتہٕ چھُ یہِ تٔمۍ سُنٛد بازیچے اطفال بنان۔ سُہ چھُ پتہٕ أمِس گِنٛدان گِنٛدان، یہِ چھُ دپان، "نسا، ژٕ چھُکھ توحیٖدس کُنُے پکان"، مگر یہِ چھُ آسان برونٛٹھ واریاہ درٛامُت۔ خیر، یہِ اوس مختصر کینٛہہ، اتھ پٮ۪ٹھ آسہِ انشاءاللہ کوٗشِش کرو أسۍ، اَسہِ اوس ارادٕ أسۍ کرو اتھ رسالہٕ چہِ شکلہِ منٛز دِمہو تۄہہِ، مگر وٕنکیٚس چھنہٕ اتھ گُنجٲیِش کینٛہہ، اتھ کرو تھوڑا بہت اضافہٕ کینٛہہ تہِ، تہٕ یہِ واتہِ تۄہہِ انشاءاللہ رسالہٕ چہِ شکلہِ اندر۔ تہٕ یِہُنٛد مسلہٕ، یُس تۄہہِ مسلہٕ اوسوٕ اتھ منٛز، شیخ الاسلام محمد بن عبدالوہاب رحمہ اللہ سُنٛد، اتھ بارس منٛز دِمہٕ بہٕ تۄہہِ حوالے برونٛٹھ کُن، تُہۍ ہیٚکِو سُہ پانہٕ وٕچھِتھ۔